اور یِم علماء سوء ہٮ۪کن دۄن قٕسمن ہٕنٛدۍ ٲسِتھ۔ اکھ آسہِ سُہ یُس نہٕ اتھ منہجس سۭتۍ، یعنی سیوٚدُے کتھا، اکثر اوقات کم آسان تِم یِم نہٕ اتھ منہجس سۭتۍ تعلق چھِ تھاوان کِہیٖنۍ تہِ۔ تِم چھِنہٕ کُنہِ تہِ کانٛہہ نسبت کران، تِم چھِ سیوٚد دو ٹوک الفاظ ونان، أسۍ نہ سا چھِو نہٕ اتھ سۭتۍ کِہیٖنۍ تہِ۔ تِم چھِ لُکن رُکاوان، ہے، یہِ ہا چھُ گُمرٲہی، یہِ ہسا چھُ فلٲنۍ چیٖز، یِم ہسا چھُ اولیاہن سۭتۍ گُستٲخی کران، یِم ہسا چھُ پیغمبر صٲبس سۭتۍ گُستٲخی کران صلی اللہ علیہ وسلم، نعوذ باللہ من ذالک۔ چھُنہ؟ یِم چیٖز، یِم ہسا چھُ رۄبس متعلق یِتھ پٲٹھۍ ونان، یِم ہسا چھُ فلٲنۍ چیٖز ونان، فستٲنۍ چیٖز ونان، گوٚو یِم چھِ لُکن بنان ٹھوٚر اتھ منہج سلفس کُن یِنس۔ تِمن چھُ ٹاپِکٕے آسان یِہوٚے کہِ اوکُن گژھن نہٕ لُکھ گژھٕنۍ۔ گوٚو یِم گٔے اَکہِ قٕسمٕکۍ لُکھ۔ یِمن نِش ہیٚکہِ اکھ اِنسان یُس وۄنۍ منہج سلفس پٮ۪ٹھ آسہِ آلریڈی، سُہ ہیٚکہِ بٔچِتھ۔ سُہ وَنہِ، نہ، یعنی یہِ سیوٚدُے کتھا، بہٕ چھُس أتھۍ پٮ۪ٹھ، أسۍ چھِنہٕ، مطلب، کانٛہہ چھُ وَنان، یِمن ہا چھِ فنڈٕز تران، یِمن ہا چھِ رۄپیہِ لَچھ لَچھ تنخواہ۔ ٹھیٖک چھا؟ یُتھُے بہٕ تہِ آسہٕ نا یَتھ دعوتس کُن، مطلب، 2005 منٛز۔ مطلب، 2004، 2005، بہٕ اوسُس پران 2004 منٛز ٹُویلتھس۔ بہٕ آسہٕ نا وۄنۍ، پتہٕ ٲسۍ، وۄنۍ چھِ، وۄنۍ گٔے زٕ ژور پانٛژھ ؤری، پتہٕ ٲسۍ وَنان مےٚ تہِ، دَپان، تۄہہِ چھُو پونٛسہٕ تَران؟ مےٚ ووٚنُس، مےٚ توٚر نہٕ وُنہِ۔ مےٚ ووٚن، آز تام تہِ توٚر نہٕ پونٛسہٕ نیٚبرٕ پٮ۪ٹھ۔ تۄہہِ سمجھ یِوان؟ یہِ چھُنہ پَتہ، ییٚلہِ أنٛدروٗن وٕچھ، پَتہٕ لَگہِ نہ پَتہ کِہیٖنۍ۔ چھُپٲوِتھ وۄنۍ، یعنی اَکھ گوٚو کہِ گۄڈٕ ٲسۍ أسۍ، مطلب، پَران اور باقٕے، وۄنۍ وَنہٕ ہن نہٕ سٲری راز اَسہِ۔ لیکِن وۄنۍ گٔے نا، وۄنۍ کوٗتاہ گوٚو تَنہٕ پٮ۪ٹھ؟ تِمَن گٔے نا 20 ؤری۔ مےٚ وٕچھ نہٕ، مگر یہِ لٔج نہٕ وُنہِ پَتہ کِہیٖنۍ تہِ۔ اَتہِ سا چھِ پونٛسہٕ تَران، تَنخواہ وَنخواہ چھُنہٕ آسان اَتہِ کِہیٖنۍ تہِ۔ اس لیے غرض چھُ، چھِنہ یِم پھٔہلاوان، گوٚو اَتہِ اگر یُتھ کانٛہہ پھٔہلاوِ کانٛہہ، ہے، یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ، اَکھ اِنسان روزِ برابر، یہِ گژھِ نہٕ اَتھ پٲٹھۍ۔ دوٚیِم چھِ آسان کینٛہہ نفر تِم، یِم پَنُن نسبت أتھۍ منہجس کُن کران چھِ۔ وۄنۍ أسۍ ہسا چھِ أتھۍ منہجس سۭتۍ، لیکِن تِم چھِ پَتہٕ تہِ وَنان، یُس زہر آسان چھُ آسان اَتھ منہجس خلاف۔ أمۍ سُنٛد چھُ زیادٕ خطرٕ۔ مثال کے طور پر، اَتھ چھِ بٔڑ مثال، ناو چھُنہٕ اصلی آسان ہیوٚن کینٛہہ، لیکن سُہ چھُ مشہوٗرٕے وۄنۍ، انجینئر محمد علی مرزا۔ لُکو کیٛازِ کھیوٚو زیادٕ، اہل حدیثو کیٛازِ کھیوٚو تٔمۍ سٕنٛدِ ذٔریعہٕ دھوکہٕ؟ وجہ کیٛاہ چھُ؟ سُہ اوس وَنان قرآن و سُنت۔ زبیر علی زئی رحمہ اللہ، تٔمۍ سُنٛد ناو ہٮ۪وان، فلٲنۍ سُنٛد ناو، شیخ البانی صٲبن ہسا ووٚن یِتھ پٲٹھۍ۔ آو سمجھ؟ سٲری کیٛاہ ووٚن؟ ہے، یہِ چھُ قرآن و سُنت چھُ وَنان۔ لیکن پتہٕ یُتھُے تٔمِس باسیو، مےٚ کٔر وۄنۍ اکھ واریاہ گرفت حٲصِل لُکن پٮ۪ٹھ، تٔمۍ لوگ پتہٕ اصلی زہر پھٔہلاوُن۔ تٔمۍ لوگ پتہٕ صحابن متعلق بُرٕ وَنُن، تٔمۍ لوگ پتہٕ علماہن متعلق بُرٕ وَنُن۔ تٔمۍ ووٚن، بہٕ نہ سا چھُس نہٕ علماء مانان کِہیٖنۍ، بہٕ ہسا چھُس علمی کِتابی۔ لُکن ما ٲس گۄڈٕنٮ۪تھ پتہ کِہیٖنۍ، گوٚو یہِ کیٛاہ چھُ؟ أمۍ کٔر نسبت اور کینٛہن گوٚو تیوٗتاہ محبت تٔمِس سۭتۍ، تٔمِس چھِنہٕ، یعنی تٔمِس سٕنٛز مخالفت چھِنہٕ تِم یژھان بوزٕنۍ۔ تِم چھِنہٕ تٔمِس وَنان پیغمبر چھِس نہٕ وَنان کینٛہہ، لیکن درجہٕ چھُس لگ بگ تیُتھُے دیُتمُت۔ چھُنہ برابر تی؟ اگر تُہۍ ؤنِو، تٔمِس تہِ وَنو یہِ۔ گوٚو وجہ کیٛاہ چھُ؟ یعنی کانٛہہ، اکھ گٔے ہُم سیوٚدُے، یِم نٮ۪بر چھِ، یِم نہٕ کانٛہہ نسبت چھِ کران۔ دوٚیِم گوٚو، یہِ چھُ نسبت کران أتھۍ سۭتۍ، لیکن وَنان چھُ پتہٕ یہِ تہِ اَتھ منہج سلفہٕ کِس ناوَس پٮ۪ٹھ، یُس بالکل سلفن ہٕنٛدِس طریٖقہ کارسٕے خلاف آسان چھُ۔ تۄہہِ سمجھ مےٚ؟ یہِ آسہِ ہورٕ منہج سلفس پٮ۪ٹھ اور یہِ آسہِ ہورٕ کَتھ، یہِ آسہِ بدل کانٛہہ منہج، یِہوٚے مثال کے طور پر انکار حدیثُک منہج، عقل پرستی ہُنٛد منہج پھٔہلاوان۔ ہورٕ آسہِ وَنان، بہٕ کُہُنٛد وَتھ چھُس اختیار کران؟ سلفن ہٕنٛز۔ ترٛیٚیِم ہیٚکہِ کانٛہہ ٲسِتھ سُہ یُس نادان آسہِ، سُہ آسہِ نسبت کران أتھۍ منہجس کُن اور سُہ آسہِ نہٕ ڈیلبریٹلی کانٛہہ لُکن غلط کانٛہہ چیٖز وَنان، لیکن تٔمِس سُہ آسہِ بے خبر، تٔمِس آسہِ پتہ یی چھُ منہج سلف، سُہ آسہِ لُکن تی وَنان، سُہ آسہِ نہٕ مگر منہج سلف کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ أکِس اِنسانَس، تَوَے چھُ، اِنشاءاللہ پَتہٕ أسۍ وٕچھو، راسخ علماء یِم آسَن، تِمَن نِش چھُ أکِس اِنسانَس یہِ سلفَن ہُنٛد منہج ہیٚچھُن۔ گوٚو یہِ کٔژِم اوس؟ یہِ اوس ژوٗرِم۔ پوٗنٛژِم وجہ چھُ گژھان اَمہِ منہج سلفہٕ نِش کیٛازِ چھُ دوٗران؟ سُہ گوٚو التصرف السوء من بعض المنتسبین الیہ۔ کہِ بعض یِم اَتھ کُن، اَکھ گٔے ہُم، یعنی علماء ہٕنٛز لیولہِ ہٕنٛدۍ آسَن، دُعاتَن ہٕنٛدِ لیولہِ ہٕنٛدۍ آسَن، دوٚیِم گٔے یِم عام لُکھ اَتھ کُن نسبت کران چھِ۔ یا یِم ذِمہٕ دٲری ہٕنٛز لیولہِ پٮ۪ٹھ کینٛہہ لُکھ آسان چھِ، اَتھ کُن نسبت کران چھِ، تِم چھِ، تِہُنٛد طریٖقہ کار چھُنہٕ صحیح آسان کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ التصرف السوء، یعنی مِس ایپلیکیشن۔ منہج چھُ تِمن سورُے آسان پتہ، لیکن ایپلاے چھِنہٕ تِم صحیح پٲٹھۍ کران کِہیٖنۍ تہِ۔ ٹھیٖک چھُ؟ منہج سلف ہسا چھُ، اسماء و صفات ہسا چھِ مانٕنۍ، توحیٖد اور سُنتس پٮ۪ٹھ چھِ عمل کرٕنۍ، بدعت نسا چھِنہٕ کرٕنۍ، لیکن طریٖقہ کار چھِنہٕ تِم صحیح تھاوان کِہیٖنۍ تہِ۔ تِہُنٛد طریٖقہ کار چھُ آسان، اگر کٲنٛسہِ خطا گوٚو، تِم چھِ کران فوراً تٔمِس أتھی زٔٹ ژھٕنان کٔرِتھ کمنٹن منٛز، "اے جٲہِلا، او فلٲنۍ، ژےٚ کیٛاہ کوٚرمُت چھُ؟ ژٕ ہسا چھُکھ ہُتھ پٲٹھۍ، ژٕ چھُکھ ہُتھ پٲٹھۍ۔" ٹھیٖک چھا؟ اور تِتھے پٲٹھۍ بیٚیہِ کیٛاہ چھِ آسان تِم؟ صرف، مطلب، تِمن چھِ آسان لُکن کیٛاہ کڑنہِ؟ اگر تِم کٲنٛسہِ رد تہِ کران، تِم کیٛاہ چھِ کران؟ تِم چھِ رٮ۪ژھٕ تٔمِس کڑان تتھ ردس منٛز، بُرٕ ونان، بُرٕ القابو سۭتۍ گُزراوان، یعنی، یا ذِکر کران۔ چھِنہ آن لاین ڈِبیٹ چھِنہ، لیٚکھٕ چھِ ژاران۔ مطلب، اگر کُنہِ ساتہٕ آسہِ، زن میون ویٖڈیو آسہِ بۄنہٕ کنہِ، یُس وۄنۍ مُخالف آسہِ کانٛہہ، مُمکِن چھُ سُہ ژارِ کُنہِ ساتہٕ لیٚکھِ تہِ۔ اللہ تعالیٰ بچٲوِن، کُنہِ ساتہٕ چھُ کانٛہہ لعنتُک لفظ لیکھان۔ چھُنہ لیکھان؟ کانٛہہ چھُ ریشس مُتعلق ونان، ہے، یہِ چھُ یہوٗدن ہُنٛد ریش۔ مثال، أسۍ ما کرو تیُتھ؟ اگر کانٛہہ اورٕ وَنہِ اَسہِ بُرٕ کانٛہہ چیٖز، یورٕ ما وَنہِ أمِس پتہٕ ماجہِ لیٚکھ ژارٮ۪س؟ آ سمجھ؟ چھُنہ کانٛہہ کران؟ أڑۍ چھِنہ یورٕ بران، ایف وٲڈٕز کران استعمال اور باقٕے۔ کٲشِرۍ حظ تہٕ تۄہہِ کٲشِرۍ چھِو، انگریزی لفظ أسۍ چھِ ہٮ۪کان۔ ہا، یہِ کیٛاہ چھُ؟ یہِ چھُ شیطان یِمن کرناوان۔ اگر خاموشی کر، اَتہِ نہ کیٛاہ اوس؟ یہِ گوٚو سیوٚد دیُن جواب، حدیث حظ چھُ یِتھ پٲٹھۍ یا یِتھ پٲٹھۍ چھُ، اگر ژےٚ نِش چھےٚ کانٛہہ دٔلیٖل، نتہٕ کَتہِ چھُ ژےٚ یہِ چیٖز کرُن؟ تۄہہِ سمجھ یِوان، یہِ کیٛاہ چھُ گژھان؟ اَمہِ سۭتۍ کیٛاہ گژھان چھُ؟ یُتھُے کانٛہہ دوٗرِ کانٛہہ نفر چھُ وٕچھان، وَنان چھِ، اچھا، یِم گٔے منہاج سلفس پٮ۪ٹھ پکان، وۄنۍ یِم ہے چھِ لیٚکھ ژاران، یِم ہے چھِ یِتھ پٲٹھۍ چیٖز کران۔ چھُنہ کُنہِ ساتہٕ گژھان یِتھ پٲٹھۍ؟ گوٚو تَمہِ لحاظ سُہ کیٛاہ گژھِ؟ سُہ گژھِ دوٗر کِنہٕ نزدیٖک؟ سُہ گژھِ دوٗر۔ أسۍ چھِ وٕچھان، یعنی یَتھ مخلوٗقس منٛز چھُ تِہُنٛد کیٛاہ؟ ساروی کھۄتہٕ بہتریٖن اخلاقن منٛز۔ یِمن اللہ تعالیٰ ہن فرموو، "إنك لعلى خلق عظيم"۔ تِم کم چھِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبن فرموو، "ولو كنت فظا غليظ القلب لانفضوا من حولك"۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر تُہۍ سخت کلام کرن وٲلۍ ٲسِو اور سخت دِل مُبارک تھاون وٲلۍ ٲسِو، یِم ژلہن تیٚلہِ تۄہہِ نِش۔ کٔمِس نِش ژلہن؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ہیوٗ عقلِ کامل تھاون وول چھُنہٕ مخلوٗقس منٛز۔ تِمن ہیوٗ کیٛاہ، یعنی تمام نُقصو نِش ٲسۍ مخلوٗق منٛز اللہ تعالیٰ ہن تِم پاک بنٲومٕتۍ۔ وۄنۍ اگر تِمن وَنان، اگر تُہۍ حظ سخت کلام ٲسِو کران، دِلہِ مُبارک سخت آسہِ ہا، یِم روزہن نہٕ تۄہہِ نِش تہِ۔ وۄنۍ کتہِ وَنو أسۍ کہِ ہے، بہٕ وَنہٕ، مےٚ چھُ علم زبردست اور بہٕ چھُس ایویڈنسز زبردست دِوان، بہٕ چھُس رِفیوٗٹ کران بڑٕ اصل پٲٹھۍ، پتہٕ کرٕ بہٕ سخت کلام تہٕ لُکھ روزن مےٚ نِش۔ کِہیٖنۍ روزن۔ ییٚلہِ رسول اللہ علیہ الصلوۃ والسلامن آو یہِ چیٖز فرماونہٕ تہٕ أسۍ کم چھِ؟ أسۍ چھِنہٕ مُجرٕے کُنہِ منٛز۔ أسۍ چھِ گرد۔ تۄہہِ سمجھ یِوان؟ گوٚو، اس لیے یہِ چھُ بیٛاکھ وجہ گژھان کہِ اَسہِ چھِ منہج پتہ، ٹھیٖک، اسما و صفات چھِ صحیح پٲٹھۍ مانٕنۍ، توحیٖدس پٮ۪ٹھ چھِ عمل کرٕنۍ، بدعت چھِنہٕ کرٕنۍ کِہیٖنۍ، سُنتس پٮ۪ٹھ چھِ عمل کرٕنۍ، اخلاق، ٹھیٖک چھا؟ اصل اخلاق گژھن آسٕنۍ، مطلب، سوٗد چھُنہٕ کرُن کِہیٖنۍ، سٲری چیٖز چھِ پتہ۔ لیکن پتہٕ یُتھُے اَسہِ ایپلاے آسہِ کرُن، أسۍ چھِنہٕ ٹھیٖک پٲٹھۍ ایپلاے کران۔ اَسہِ ووٚنوُ نہ، کھۄرس سۭتۍ چھُ کھۄر تھاوُن، وۄنۍ زن آو کانٛہہ نفر، یہِ چھُنہٕ مانان وٕنکیٚس کِہیٖنۍ، أسۍ چھِ أمِس زٔٹ ژھٕنان کٔرِتھ، ہے، یہِ چھُکھ ژٕ کران، یورٕ ییٖزِ نہٕ دُبارٕ مسجد کِہیٖنۍ تہِ۔ یا کٲنٛسہِ نفرن ژوٚر مسجد منٛز کانٛہہ بچہِ، یہِ چھُ اتہِ، أمۍ تُل شور اتہِ، سلام چھِنہ پھِران، سٲری چھِ أمِس روب کران، آ، یورٕ أنۍزیو نہٕ دُبارٕ یہِ کِہیٖنۍ تہِ، تِم چھِنہٕ مٲلۍ پٔتٕر پتہٕ یِوان زٕہٕنۍ۔ تۄہہِ سمجھ یِوان؟ تِم کیٛازِ؟ یعنی اصلس منٛز گوٚژھ نہٕ منہج، گوٚژھ نہٕ جج یُن کرنہٕ لُکو سۭتۍ، لیکن گژھان چھُ یی۔ عام نفر کیٛاہ چھُ کران؟ وٕچھان چھُ کہِ ژٕ ما وٕچھِ چٲنۍ چھٲوی کِتابہِ منٛز کیٛاہ چھُ لیکھِتھ، سُہ کیٛاہ وٕچھِ؟ سُہ وٕچھِ پریکٹِکلی کیٛاہ کران چھُکھ۔ گوٚو، یہِ چھُ بیٛاکھ وجہ گژھان کہِ یہِ یِم اَمِکۍ یِم آسان چھِ منہج سلفس پٮ۪ٹھ پکن وٲلۍ عام لُکھ، تِم چھِ کُنہِ ساتہٕ یہِ غلط پٲٹھۍ یہِ ایپلاے کران، تِم چھِ اتھ منٛز بُرٕ پٲٹھۍ یہِ، تِہُنٛد طریٖقہ کار چھُنہٕ صحیح آسان کِہیٖنۍ تہِ۔ گوٚو، اَمہِ وجہ سۭتۍ تہِ چھِ لُکھ اَمہِ منہج سلفہٕ نِش دوٗر گژھان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أخلص نياتنا لوجهك الكريم. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. اللہ تعالیٰ ہس کُن تعریفات، یُس وحدہ لا شریک چھُ، اور بیٚیہِ ٲسِن درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم خاتم النبیین بنٲوِتھ سوزنہٕ آیہِ۔ یِمن پٮ۪ٹھ اللہ تعالیٰ ہن قرآن مجید نازل فرموو اور یِمو تتھ پننیو فرامینو ذٔریعہٕ تشریح فرمٲو، یعنی احادیث مبارکو ذٔریعہٕ، اور سۄ تہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ وحی۔ اور یِہوٚے قرآن و سنتٕے چھُ أکِس انسانس ہدایتُک ضامن، چھُنہ؟ رسول اللہ علیہ الصلوۃ والسلام فرموو، مےٚ ترٛٲے تۄہہِ منٛز زٕ چیٖز، تُہۍ گٔژھِو نہٕ گمراہ ییٖتِس کالس تُہۍ یِم زٕ چیٖز مضبوٗطی سان رٔٹِو۔ اکھ فرمووُکھ اللہ تعالیٰ سٕنٛز کِتاب اور بیٚیہِ کیٛاہ فرمووُکھ؟ سُنتی، میون سُنت۔ اللہ تعالیٰ دِیِن اَسہِ یِمن دۄن چیٖزن پٮ۪ٹھ عمل کرنُک توفیق۔ آمین یا رب العالمین۔ اللہ تعالیٰ دِیِن اَسہِ پنٕنۍ کِتاب سمجھنُک توفیق اور بیٚیہِ دِیِن اَسہِ رسول اللہ علیہ الصلوۃ والسلامن ہٕنٛدۍ احادیث، تِہنٛز سُنت دِیِن اَسہِ سمجھنُک توفیق اور عملاونُک توفیق۔ یتھ ٹاپکس پٮ۪ٹھ اَسہِ کتھ کرٕنۍ چھےٚ، انشاء اللہ تعالیٰ، سُہ چھُ منہج السلف۔ منہج السلف یُس چھُ، سلفن ہُنٛد طریٖقہ کار، سلفن ہٕنٛز وتھ یۄس چھِ، تمہِ نِش کیٛاہ وجہ چھُ گژھان کہِ اکھ انسان چھُ امہِ نِش دوٗران؟ ٹھیٖک چھا؟ یا چھُ دوٗران، یعنی أسۍ وٕچھو ییٚمہِ اعتبار کہِ یُس کانٛہہ دوٗریومُت آسہِ، سُہ کیٛازِ دوٗریو؟ ٹھیٖک چھا؟ اور یا أسۍ وٕچھو کہِ کینٛہہ وجہ ہٮ۪کن ٲسِتھ، ییٚمہِ سۭتۍ دوٗرِتھ ہیٚکہِ کانٛہہ نفر۔ یعنی کینٛہہ وجوٗہات گژھن، ییٚمہِ سۭتۍ کانٛہہ نفر منہج سلف نِش یا دوٗر ژَلہِ۔ اس لیے اتھ ٹاپکس پٮ۪ٹھ کرو أسۍ کتھ اور امیُک علاج کیٛاہ چھُ، امیُک علاج کیٛاہ چھُ، تہٕ اتھ متعلق کرو أسۍ انشاء اللہ تعالیٰ یتھ مجلس منٛز کتھ۔ اللہ تعالیٰ ہس منٛگو دعا، اللہ تعالیٰ کٔرِن اَسہِ اخلاص عطا اور بیٚیہِ دِیِن اَسہِ اصل پٲٹھۍ یہِ سمجھنُک توفیق اور یتھ منٛز رٕژر آسہِ، سُہ دِیِن اللہ تعالیٰ عملاونُک تہِ توفیق۔ آمین یا رب العالمین۔ گۄڈٕنیُکُے چیٖز چھُ منہج السلف۔ اَسہِ ووٚن کہِ منہج السلف نِش دوٗرِرٕکۍ اسباب کیٛاہ چھِ؟ منہج السلف کیٛاہ چھُ؟ گۄڈٕ چھُنہ وٕچھُن منہج السلف کیٛاہ چھُ۔ منہج السلف چھُ اَسہِ تھاوُن یاد، گۄڈٕنیتھ یِم چھِ زٕ لفظ، چھِنہ؟ اکھ چھُ منہج اور دوٚیِم کیٛاہ چھُ؟ سلف۔ یِم چھِ زٕ لفظ، منہج تہٕ بیٚیہِ کیٛاہ؟ سلف۔ سلف چھِ اَسہِ پتہ، یُتھُے أسۍ وَنان چھِ سلف، سلف چھِ اصلس منٛز وَنان عربی زبانہِ منٛز، یعنی یُس گُزریومُت آسہِ، یعنی یِم پتھ کُن گُزرے، تِمن کیٛاہ وَنو أسۍ؟ سلف۔ اور یُس یہِ سلف لفظ چھُنہ استعمال گژھان، یہِ چھُ گژھان رٕتٮ۪ن خٲطرٕ تہِ استعمال اور بُرن خٲطرٕ تہِ۔ ٹھیٖک چھا؟ گوٚو، مثال، پتھ کُن گُزریو فرعون، گوٚو، سُہ تہِ وَنو أسۍ لُغت اعتبار کیٛاہ؟ سلف۔ سُہ ہسا چھُ گُزریومتیو منٛز۔ لیکن یُس ییٚتٮ۪ن أسۍ کران چھِ سلفن ہٕنٛز کتھ، أسۍ چھِ اَتٮ۪ن رُت معنی نِوان۔ یِم رٕتۍ انسان پتھ کُن گُزرے۔ ٹھیٖک چھا؟ تِمن چھِ أسۍ وَنان السلف الصالح، سلف صالحین چھِنہ وَنان؟ اور بیٚیہِ چھِنہٕ أسۍ کران سارنٕے اُمتن ہٕنٛدٮ۪ن رٕتٮ۪ن انسانن ہٕنٛز کتھ، أسۍ چھِ کران ییٚمہِ اُمت کٮ۪ن رٕتٮ۪ن انسانن ہٕنٛز کتھ، یۄس اُمت شروع گٔے کتہِ پٮ۪ٹھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ اور تتھ منٛز چھُ گۄڈٕنیتھٕے یِوان محمد صلی اللہ علیہ وسلم، اور پتہٕ چھِ تتھ منٛز یِوان صحابہ، اور تتھ منٛز چھِ پتہٕ یِوان تابعون، اور پتہٕ چھِ یِوان اتباع التابعین۔ کم چھِ تتھ منٛز یِوان؟ اکھ گٔے رسول اللہ علیہ الصلوۃ والسلام، اور بیٚیہِ سۄ جماعت یۄس اللہ تعالیٰ ہن محمد صلی اللہ علیہ وسلم ہٕنٛدِ صحبت خٲطرٕ چُنۍ۔ سۄ کۄس جماعت ٲس؟ صحابن ہٕنٛز جماعت۔ اور پتہٕ سۄ جماعت یِمو صحابن نِش علم روٚٹ، یِمو ایمان کِس حالتس منٛز صحابن سۭتۍ ملاقات کوٚر، تِم گٔے تابعونن ہٕنٛز جماعت۔ اور سۄ جماعت یِمو پتہٕ تابعونن نِش روٚٹ، تابعونن ہُنٛد زمانہٕ لوٚبُکھ ایمان کِس حالتس منٛز اور پتہٕ تِمن نِش علم روٚٹُکھ، تِہنٛدِس تربیتس منٛز روٗزۍ، تِمن چھِ أسۍ ونان اتباع التابعین۔ گوٚو یِمنٕے ترٛٮ۪ن جنریشنن، اور پتہٕ یِتھے پٲٹھۍ یِم یِہنٛدسٕے طریٖقس پٮ۪ٹھ أزکِس دورس تام روٗدۍ یا ییٚمہِ دورٕ برونٛٹھ گُزرے، تِمن وَنو أسۍ، یِم ہسا چھِ سٲنۍ سلف، یِم ہسا چھِ سٲنۍ سلفِ صالح، یِم چھِ سٲنۍ سلفِ۔ لیکن بُنیاد کتہِ چھِ؟ بُنیاد چھِ گۄڈٕنِچے ترٛےٚ جنریشنز۔ بُنیاد چھِ گۄڈٕنِچہِ ترٛےٚ، صحابہ، تابعون، بیٚیہِ کم؟ اتباع التابعین۔ تۄہہِ توٚر نا فِکرِ؟ صحابہ، تابعون تہٕ بیٚیہِ کم؟ اتباع التابعین، اتباع التابعین۔ اور ییٚلہِ أسۍ تِمن ترٛٮ۪ن جنریشنن منٛز تہِ وٕچھو، تِمو منٛز تہِ کُس چھُ بُنیاد؟ صحابہن ہٕنٛز جماعت۔ کیازِ تِم روٗدۍ بذات خود، یعنی بلا واسطہ، منٛز باگ اوس نہٕ کانٛہہ واسطہٕ کِہیٖنۍ، تِم روٗدۍ ڈائریکٹ تربیتس منٛز رسول اللہ علیہ الصلوۃ والسلام۔ ٹھیٖک چھا؟ گوٚو یِمنٕے خٲطرٕ چھِ أسۍ لفظ سلف کران استعمال۔ کیٛاہ ووٚن مےٚ؟ سلف، صحابہ، تابعون، اتباع التابعین، یُس تِہُنٛد، یعنی یُس سۄ جماعت ٲس، تِمنٕے چھِ کیٛاہ دَپان أسۍ؟ سلف۔ اور بیٚیہِ یِم تِہنٛدسٕے طریٖقہ کارس پٮ۪ٹھ پتہٕ برونٛٹھ کُن روٗدۍ، یِمن چھِ أسۍ وَنان سلف۔ چھا ٹھیٖک؟ وۄنۍ چھُنہ دوٚیِم لفظ منہج، أسۍ چھِ وَنان منہج السلف، منہج السلف۔ یُس وۄنۍ منہج چھُنہ، یہِ چھُ درٛامُت نہجہ منٛز، نوٗن، ہے تہٕ جیٖم، نہجہ۔ نہجہ گوٚو وَتھ اختیار کَرٕنۍ۔ یعنی کانٛہہ وَتھ اختیار، چھِنہ أسۍ وَنان کٲشِرۍ پٲٹھۍ تہِ، یا اَصلَس منٛز چھُ عربی لفظ یہِ، أمۍ ہسا کٔر فلٲنۍ نہج، أمۍ ہسا کٔر غلط نہج اختیار۔ یہِ ہسا چھُ صحیح نہجس پٮ۪ٹھ۔ یہِ کیٛاہ چھُ؟ اَمے منٛز چھُ درٛامُت کیٛاہ؟ منہج۔ منہج گوٚو یعنی کیٛاہ؟ وَتھ۔ یُس اکھ وتھ اکھ انسان اختیار کرِ۔ یُتھُے أسۍ رۄبس چھِنہ منٛگان نٮ۪مازِ منٛز، اهدنا الصراط المستقيم، رۄبا اسہِ ہاو سیٚز وتھ۔ أسۍ کیٛاہ آسان منٛگان تٔمِس؟ مطلب کیٛاہ سیٚز وتھ؟ رۄبس چھِ أسۍ ونان، اسہِ ہاو سیٚز وتھ۔ کیٛاہ سیٚز وتھ؟ مطلب یُتھُے بہٕ یورٕ گرٕ گژھٕ، بہٕ گوٚژھُس سیٚدِ سیٚدِ وتہِ گژھُن، تی چھِس منٛگان۔ تِم ٲسۍ أسۍ منٛگان، یعنی حالانکہ أسۍ سیوٚدُے کتھا، اللہ تعالیٰ ہٲوِن اَسہِ گرٕ پنُن سیوٚد وَتھ تہِ، سۄ تہِ چھِ۔ یُتھُے بہٕ گرِ پٮ۪ٹھ مسجد کُن نیرٕ، بہٕ گوٚژھُس مسجدے واتُن۔ لیکن اتٮ۪ن چھُنہٕ سۄے یوت مُراد کِہیٖنۍ تہِ۔ اتٮ۪ن چھِ مُراد آسان، وَتھ چھِ آسان، یۄس وَتھ چھَنہ وَتھ، وَتھ چھےٚ دۄن قٕسمَن ہٕنٛز آسان۔ أکِس چھِ أسۍ وَنان حِسی وَتھ، حِسی وَتھ، یعنی ظٲہری وَتھ، یَتھ بہٕ پنٛنیو کھۄرو سۭتۍ پَکان چھُس۔ ٹھیٖک چھا؟ أکِس چھِ أسۍ وَنان ظٲہری وَتھ۔ دوٚیِم گٔے، سۄ چھِ معنوی آسان، سۄ یی نہٕ کھۄرو سۭتۍ پَکنہٕ، سۄ چھِ آسان کیٛاہ؟ عملاوٕنۍ أکِس اِنسانَس۔ تَتھ مُطٲبِق چھِ أکِس اِنسانَس پَنٕنۍ زِندگی آسان اختیار، یہِ زِندگی آسان گُزارٕنۍ۔ گوٚو، یُتھُے أسۍ وَنان چھِنہ رۄبَس، رۄبا، اَسہِ ہاو سیٚز وَتھ، مُراد چھِ اَکھ ظٲہری وَتھ تہِ، یعنی أسۍ گٔژھۍ مسجدنٕے کُن گژھٕنۍ، خٲرچَن مجلسَن کُن گژھٕنۍ، بیٚیہِ چھِ اَتھ منٛز ہۄ وَتھ تہِ یِوان، یعنی أسۍ گٔژھۍ دیٖنِ اِسلام سٕنٛدِ مُطٲبِق پَنٕنۍ زِندگی گُزارٕنۍ۔ تہِ سمجھ یِوان؟ ییٚلہِ بہٕ موبایل وٕنی چلاو، مثال، بہٕ کھُلاو وٕنی موبایل، بہٕ چھُس وَنان رۄبَس، اهدنا الصراط المستقيم، رۄبا، مےٚ ہٲوۍزِ سیٚز وَتھ۔ بہٕ ما پوٚکُس؟ بہٕ چھُس پننہِ اونٛگجہِ چلاوان یَتھ پٮ۪ٹھ، نٮ۪ٹ چلاوان۔ مطلب، بہٕ چھُس وَنان رۄبَس، میٛانٮ۪ن یِمَن اَتھٕ یِم چھِ، یِم چلٲوزٮ۪کھ صحیح پٲٹھۍ۔ بہٕ گوٚژھُس نہٕ کانٛہہ نافرمٲنی کَرُن۔ گوٚو غرض چھُ، گوٚو یُتھُے أسۍ رۄبَس چھِ منٛگان سیٚز وَتھ، سۄ چھِ آسان اَکھ ظٲہری وَتھ تہٕ اور بیٛاکھ چھِ آسان معنوی، یۄس نہٕ أسۍ ہٮ۪کو پٔکِتھ کِہیٖنۍ۔ تِتھَے پٲٹھۍ چھُ منہج لفظ۔ منہج گٔے سۄ وَتھ تہِ، مطلب، سٲنۍ سلف ٲسۍ۔ مطلب، أسۍ چھِ وٕچھان کہِ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ مدیٖنہس منٛز یِوان گژھان۔ یُتھُے تِمو مکہ پٮ۪ٹھ مدیٖنہ ہجرت کٔر، تِمو کوٚر اَتھ وَتھ اختیار۔ امام مالک رحمۃ اللہ علیہ، تِم ٲسۍ نہٕ مدیٖنہس منٛز سوارِ پٮ۪ٹھ سوار گژھان کِہیٖنۍ۔ تِم ٲسۍ وَنان، ہے، یَپٲرۍ چھِ پیدل پٔکۍمٕتۍ رسول اللہ صلی اللہ علیہ وسلم، بہٕ کِتھ کٔنۍ گژھٕ یَپٲرۍ سوار؟ یہِ اوس تِمن تعظیٖم۔ سٲری ٲسۍ نہٕ یہِ چیٖز کران کینٛہہ، تِمن ٲس پتہ یہِ چھُ جٲیز۔ صحابہ ٲسۍ نا پکان تِمو وَتو، یَپٲرۍ رسول اللہ علیہ السلام ٲسۍ پکان۔ صحابہ ٲسۍ نا تِمن اوٗنٹن پٮ۪ٹھ تَپٲرۍ وَتو پکان، یَپٲرۍ رسول اللہ علیہ السلام پٔتھٕرۍ ٲسۍ پکان۔ لیکن کٲنٛسہِ علماہو منٛز اوس کٲنٛسہِ زیادَے پَہَم، سُہ اوس وَنان، نسا بہٕ کَرٕ اَتھ تہِ احتیاط۔ اچھا، یۄس وۄنۍ مثال کے طور پر ییٚمہِ وَتہِ کِنۍ ابو بکر صدیق صٲب پوٚک، تَتھ تہِ کیٛاہ وَنو أسۍ؟ ہے، ابو بکر صدیق صٲبَن ہسا کوٚر یہِ منہج اختیار۔ اَتٮ۪ن چھُنہٕ یہِ مُراد وٕنکیٚس، اَتٮ۪ن چھُ مُراد ہُے، یۄس تِمو میتھڈالجی، یُس تِمو طریٖقہ کار اختیار کوٚر دیٖن عملاونَس منٛز۔ منہج گٔے ہۄ وَتھ تہِ، یۄس اَکھ اِنسان قدمو سۭتۍ پَکہِ۔ لیکن ییٚتٮ۪ن کیٛاہ چھِ أسۍ وَنان؟ ییٚلہِ أسۍ وَنان چھِ منہج السلف، سلفن ہُنٛد طریٖقہ کار، سلفن ہٕنٛز میتھڈالجی، یِتھ پٲٹھۍ تِمو سُہ دیٖن سمجھ اور یِتھ پٲٹھۍ پَتہٕ سُہ دیٖن تِمو کیٛاہ عملو، تٔتھۍ چھِ أسۍ وَنان کیٛاہ؟ منہج السلف۔ تۄہہِ سمجھ یِوان؟ اس لیے چھا یہِ، اَتھ چھِ أسۍ وَنان کیٛاہ؟ منہج السلف۔ یُس یہِ منہج السلف چھُنہ، یِہوٚے چھُ اِسلام۔ منہج السلفٕے کیٛاہ چھُ؟ ییٚلہِ أسۍ وَنان چھِنہ منہج السلفس پٮ۪ٹھ پٔکِو، مطلب کیٛاہ چھُ؟ کَتھ پٮ۪ٹھ پٔکِو؟ اِسلامس پٮ۪ٹھ۔ کیٛازِ؟ ییٚمہِ ساتہٕ صحابہ ٲسۍ یَتھ دُنیاہَس منٛز، رسول اللہ علیہ الصلوۃ والسلام سٕنٛدِس تربیتس منٛز، یۄس تِمو وۄنۍ وَتھ اختیار کٔر، یۄس تِمو عمل کٔر، سُہ چھُنہ تِہُنٛد منہج؟ تِم کَتھ پٮ۪ٹھ ٲسۍ عمل کران؟ اِسلامس پٮ۪ٹھ۔ گوٚو اس لیے منہج السلفٕے چھُ اِسلام۔ اگر کٲنٛسہِ اِسلامٕچ پیور شکل آسہِ وٕچھِنۍ، صاف شکل آسہِ وٕچھِنۍ، صاف و شفاف شکل آسہِ وٕچھِنۍ، تٔمِس کۄس ہاوو أسۍ؟ صحابہ۔ گوٚو اس لیے ییٚلہِ أسۍ وَنان چھِنہ اِسلام کٔرِو، یعنی منہج السلف کٔرِو اختیار، مطلب چھُ اِسلامٕچ ساروی کھۄتہٕ صحیح تعبیٖر یۄس چھِ، سۄے کٔرِو اختیار۔ کیٛازِ سۄے چھو کامیٲبی۔ کیٛازِ رۄبَن فرموو، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔" اے صحابو، اگر یِمو باقیو تِتھے پٲٹھۍ ایٖمان اوٚن یِتھ پٲٹھۍ تۄہہِ اوٚنوُ، تیٚلے ہسا لوٚب یِمو ہدایت۔ "وَإِنْ تَوَلَّوْا"، اگر یِمو تُہنٛدِ طریٖقہٕ نِش بُتھ پھیُر، "فَإِنَّمَا هُمْ فِي شِقَاقٍ"، تیٚلہِ چھِ یِم مُخالفتس منٛز، تیٚلہِ گژھن نہٕ یِم کامیاب کِہیٖنۍ تہِ۔ سمجھ چھا یِوان؟ گوٚو اس لیے ییٚلہِ أسۍ وَنان چھِ منہج سلف، کٲنٛسہِ چھُ گژھان شک، ہے، یہِ چھُ نوٚو کیٛاہ تام قٕصہٕ وَنان۔ نہ، منہج سلفٕے أسۍ چھِ وَنان، مطلب، اِسلام کر قبوٗل۔ تیٚلہِ وَنہِ کانٛہہ، تیٚلہِ کیٛازِ چھُو وَنان اِسلام کر قبوٗل؟ لیکن أسۍ چھِ اَمہِ موٗجوٗب وَنان، معتزلہ یِم درٛاے زَن، جہمیہ یِم درٛاے، تِم کیٛاہ ٲسۍ پنٛنِس پانَس وَنان؟ مُسلمان۔ یِتھَے پٲٹھۍ پَتہٕ باقٕے باقٕے بدعتی درٛاے، یِمو دیٖنَس منٛز نٔوۍ نٔوۍ چیٖز کھڑا کٔرۍ، تِم تہِ کیٛاہ وَنان پنٛنِس پانَس؟ مُسلمان۔ اگر أمِس وَنو، ہے، بَن مُسلمان، سُہ وَنہِ کُس ہیوٗ؟ أسۍ چھِ أمِس وَنان، ژٕ کر کیٛاہ؟ سُہ مُسلمان بَن، یُس مُسلمان سٲنۍ سلف ٲسۍ۔ یہِ چھا ٹھیٖک کِنہٕ غلط؟ اَسہِ پَزِ نا تیُتھُے مُسلمان بَنُن، یُتھ صحابہ آسَن، کِنہٕ تیُتھ مُسلمان، یُتھ کانٛہہ بدعتی آسہِ؟ تہِ ما بَنہِ اَسہِ؟ گوٚو اس لیے أسۍ چھِ بِلکُل وَنان، اِسلامٕچ پیور فارم یۄس چھِ، سۄ اَپنٲیِو سا۔ ساروی کھۄتہٕ پیور فارم کۄس چھِ؟ ییٚمہِ ساتہٕ صحابو عمل کوٚر رسول اللہ علیہ الصلوۃ والسلام برونٛٹھ کَنہِ، سُہ طریٖقہ کار کٔرِو سا اختیار۔ تۄہہِ سمجھ یِوان، ییٚلہِ رسول اللہ علیہ الصلوۃ والسلامو صحابن فرمووُکھ کہِ اللہ تعالیٰ ہسا چھُ رٲژ ہٕنٛدِس ٲخری پہرس منٛز آسمانِ دُنیاہس کُن نزول فرماوان۔ پتہٕ چھُ ونان، چھا کانٛہہ منٛگن وول بہٕ دِمس، چھا کانٛہہ مغفرت منٛگن وول بہٕ کرس مغفرت۔ چھُنہ؟ صحابو کیٛاہ کوٚر؟ تِمو ما ووٚن، ہے، کِتھ پٲٹھۍ؟ اَسہِ ؤنِو حظ کِتھ پٲٹھۍ؟ عرشس پٮ۪ٹھ کُس حظ تَمہِ ساتہٕ روزان؟ تِمو کٔرۍ نہٕ یِم سوال۔ گوٚو منہج السلف گوٚو، یُتھُے یہِ چیٖز یی، اَتھ پٮ۪ٹھ چھُ ایٖمان اَنُن۔ کیفیتس مُتعلق چھُنہٕ سوال کرُن۔ یِہوٚے چھُ۔ تَمہِ پتہٕ یُتھُے أسۍ وٕچھان چھِ، تَمہِ پتہٕ گٔے واریاہ ؤری، واریاہ ہتھ ؤری، اَتہِ درٛاے کینٛہہ نفر، تِمو ووٚن، اگر اللہ تعالیٰ عرشہِ پٮ۪ٹھ ووٚتھ، عرشس پٮ۪ٹھ کُس روٗد؟ یہِ اوس نہٕ سلفو کوٚرمُت یہِ سوال، اس لیے وۄنۍ کُس چھُ اَسہِ کَرُن؟ اَسہِ چھا کَرُن یہِ ہیوٗ طریٖقہٕ اختیار کِنہٕ یُس صحابو کوٚر اختیار؟ صحابو، گوٚو یہِ چھِ أسۍ وَنان۔ یِتھَے پٲٹھۍ ییٚلہِ رسول اللہ علیہ الصلوۃ والسلام فرموو صحابن، صف کٔرِو سیوٚد، صف کٔرِو سا سیوٚد۔ صحابہ ؤتھۍ، کٔرِکھ صف سیوٚد، تِمو تھٲے کھۄرس سۭتۍ کھۄر، پھیٚکہِ سۭتۍ پھیٚکۍ، منٛز باگ تھٲوٕکھ نہٕ جاے۔ رسول اللہ علیہ الصلوۃ والسلام کوٚر نہٕ تِمن، اگر کانٛہہ اوس برونٛٹھ آسان، سُہ کھولُکھ پتھ، اگر کانٛہہ پتھ اوس آسان، سُہ کیٛاہ کھولُکھ؟ برونٛٹھ۔ مگر یُس تِمو کھۄرس سۭتۍ کھۄر تھٲے، پھیٚکہِ سۭتۍ پھیٚکۍ تھٲے، رسول اللہ علیہ الصلوۃ والسلام ووٚن نہٕ تِمن، یہِ کیٛازِ تھٲیِو، دوٗر دوٗر روٗزِو، ما فرمووُکھ۔ اَتہِ توٚر فِکرِ، اَتھ حدیثس پٮ۪ٹھ ٲس یِتھَے پٲٹھۍ عمل کران۔ اَتھ حدیثس پٮ۪ٹھ ٲس یِتھَے پٲٹھۍ عمل کران۔ آز چھُ وۄنۍ کانٛہہ وَنان، وَنان چھُ، ہے نسا، مہ واتنٲیِو کٲنٛسہِ تکلیٖف، روٗزِو دوٗر دوٗر۔ چھِنہ وَنان؟ أمِس کیٛاہ وَنو أسۍ؟ یہِ چھُنہٕ سلفن ہٕنٛز وَتھ اَتھ منٛز اختیار کران۔ چاہے ہُہ ووٚن مےٚ عقیٖدُک مسلہٕ، یہِ ووٚن مےٚ کَمہِ ہُنٛد؟ عملی ہُنٛد مسلہٕ۔ چاہے عمل ٲسۍتن، عقیٖدٕ ٲسۍتن، ساروی کھۄتہٕ بہتریٖن طریٖقہٕ اور ہدایتس پٮ۪ٹھ یُس طریٖقہٕ چھُ، سُہ کُس چھُ؟ سُہ چھُ سُے یُس صحابو اختیار کوٚر اور یُس تِہنٛدیو شاگردو اختیار کوٚر، مجموعی طور پر یُس تِہنٛدیو شاگردو اختیار کوٚر اور یُس پتہٕ تٔتھۍ نہجس پٮ۪ٹھ پتہٕ علماء کرام روٗد۔ چھا ٹھیٖک کِنہٕ کِہیٖنۍ؟ گوٚو اس لیے غرض چھُ، أتھۍ چھِ أسۍ وَنان کیٛاہ؟ منہج السلف، سلفن ہٕنٛز طریٖقہ کار، سلفن ہٕنٛز دیٖن سمجھنُک طریٖقہ کار کیٛاہ اوس؟ سلف کِتھ پٲٹھۍ ٲسۍ عقیٖد کِتھ پٲٹھۍ ٲسۍ تِم سمجھان؟ سلف کِتھ پٲٹھۍ ٲسۍ عمل کران؟ سلفن ہٕنٛدۍ کِتھ پٲٹھۍ اخلاق ٲسۍ؟ اَتھ سٲری چھِ أسۍ وَنان کیٛاہ؟ سلفن ہُنٛد منہج۔ اور یِہوٚے چھُ اسلام، یِہوٚے چھُ اسلام۔ وۄنۍ چھُ وٕچھُن کہِ اگر وۄنۍ یہِ اسلام چھُ، اگر یِہوٚے چھُنہ سلفن ہُنٛدُے طریٖقہ کار یُس چھُ، یِہوٚے چھُ اسلامٕچ کیٛاہ؟ یعنی یِہوٚے چھُ اسلام اصلس منٛز۔ وۄنۍ چھِ أسۍ وٕچھان اسلامس منٛز پتہٕ باقٕے واقٕے وٕچھان أسۍ اتھ منٛز بدعات ژاے اور باقٕے خرٲبی گٔیہِ، توے چھُ اَسہِ پتہٕ پٮ۪وان وَنُن یہِ چھُ پیور اسلام، نتہٕ چھُ اسلام سُے یوت۔ لیکن تیٚلہِ کیٛازِ چھُ اکھ انسان پتہٕ امہِ نِش دوٗران؟ اگر یہِ بالکل اَسہِ توٚر نا فِکرِ واضح، مےٚ ما کوٚر کانٛہہ دھوکہٕ بٲزی ما کٔر مےٚ ییٚتٮ۪ن؟ مےٚ ووٚن تۄہہِ یہِ کیٛاہ چھُ اَسہِ، سون طریٖقہ کار کیٛاہ چھُ، منہج سلف کتھ چھِ ونان؟ وۄنۍ اگر منہج سلف یِہوٚے اسلامٕچ ساروی کھۄتہٕ بہتریٖن شکل چھِ اور یِہوٚے قابلِ قبوٗل شکل چھِ، تیٚلہِ کیٛازِ چھُ اکھ نفر امہِ نِش ژلان؟ وجہ کیٛاہ چھُ گژھان؟ یہِ کیٛازِ چھُ دوٗران؟ یا کانٛہہ نفر، یا تہِ چھُ یہِ گۄڈٕ آسان، یہِ چھُنہٕ اتھ منٛز منہجس منٛز آسان کِہیٖنۍ، أمِس چھُ وَنان پکھ اوکُن، یہِ چھُ وَنان بہٕ مانو نہٕ کِہیٖنۍ تہِ۔ گوٚو اکھ۔ دوٚیِم نفر چھُ، یہِ چھُ یِوان، لیکن پتہٕ چھِ کینٛہہ وجوٗہات گژھان، یہِ کیٛاہ چھُ گژھان؟ یہِ چھُ واپسٕے نیران۔ اور اَڑٮ۪ن چھِ کیٛاہ گژھان؟ اَڑٮ۪ن چھِ نفرت گژھان۔ کانٛہہ چھُ آسان أتھۍ منہج سۭتۍ سۭتۍ آسان، لیکن تٔمِس چھِ أنٛدرۍ کِنۍ آسان کینٛہہ وجوٗہات گٔمٕژ، سُہ چھُ آسان نیرنس تیار، ہے بہٕ نسا روزٕ نہٕ اتھ سۭتۍ۔ تِم کم کم وجوٗہات چھِ ییٚمہِ وجہ سۭتۍ اکھ انسان امہِ بہتریٖن منہج نِش، یُس اسلامٕچ بہتریٖن شکل چھِ، قابلِ قبوٗل شکل چھِ، رۄب یتھ شکلہِ کیٛاہ رٲضۍ چھُ، یہِ چھُ امہِ نِش دوٗر ژلان۔ انشاء اللہ تعالیٰ سُہ وٕچھو أسۍ ییٚتٮ۪ن۔ یہِ کیٛازِ وٕچھو أسۍ؟ تاکہِ أسۍ گژھو نہٕ یہِ حظ یہِ پانہٕ اتھ منٛز گژھٕنۍ، أسۍ بچو پانہٕ تہِ اور أسۍ گژھو نہٕ باقین امہِ منہج نِش دوٗر کرنٕکۍ سبب بنٕنۍ کِہیٖنۍ تہِ۔ انشاء اللہ تعالیٰ سُہ وٕچھو أسۍ۔ انشاء اللہ بہٕ کرٕ تۄہہِ ییٚتٮ۪ن ٲٹھ چیٖز ذِکِر۔ کٔژ؟ ٲٹھ چیٖز۔ پتہٕ ترِ تۄہہِ علاج تہِ پانے فِکرِ، اتھ کیٛاہ علاج چھُ۔ حالانکہِ بہٕ کرٕ سُہ تہِ پوٚتُس لاسٹس مختصر ذِکِر۔ گۄڈٕنیُکُے وجہ چھُ، یُس کُنہِ تہِ چیٖزس چھُ، یعنی ساروی کھۄتہٕ بوٚڑ وجہ آسان، سُہ گوٚو کیٛاہ؟ جہل، الجہل۔ الجہل بهذا المنهج۔ یعنی یہِ آسہِ اتھ منہج سۭتی جاہل۔ أمِس آسہِ نہٕ پَیی کیٛاہ گوٚو۔ یُتھُے أسۍ وَنان چھِ منہج السلف، یہِ چھُ وَنان، "ہے، نوٚوُے کیٛاہ تام اوٚنوُ تۄہہِ؟" حالانکہِ ییٚلہِ أسۍ أمِس سمجھاوہو، منہج السلف ہا گوٚو یِتھ پٲٹھۍ، یہِ اَسہِ وۄنۍ یہِ ووٚن۔ أمِس گژھِ کلیئر کہِ یہِ وَنہِ، اَتھ نہ چھُنہٕ تیٚلہِ پَروٲیی کینٛہہ، یہِ چھُ ٹھیٖک وَنان، صحابہ تابعیٖن، اتباع تابعیٖن، یِہوٚے دیٖن چھُ اختیار۔ گوٚو گۄڈٕنیُکُے وجہ کیٛاہ چھُ أمِس گژھان؟ یہِ چھُ آسان اَمہِ کِس ڈیفِنِشنَس نِش جاہل، أمِس چھَنہٕ پَیی آسان یہِ کیٛاہ چھُ۔ یُتھُے یہِ بوزان چھُ یہِ عربی لفظ منہج السلف، یہِ چھُ وَنان، یہِ اوس نہٕ اَسہِ تَنہٕ پٮ۪ٹھ بوٗزمُت کِہیٖنۍ تہِ۔ ووٚنُکھ نا کٔمۍ تام نفرن ووٚن، ووٚنُس، ہے، أکِتھ لجے نٮ۪ماز، أمِس ووٚن بیٚیہِ نفرن، ووٚنُس، وٕنکٮ۪س چھُ زوال چلان۔ ووٚنُس، یَنہٕ پٮ۪ٹھ تُہۍ آیو، تَنَے پٮ۪ٹھ کیٛاہ آو؟ سٲنِس وقتس منٛز اوس نہٕ۔ چھُنہ کُنہِ ساتہٕ یہِ گژھان؟ وَنان، "الناس لما جهلوا أعداء"، یعنی لُکھ چھِ آسان تَتھ دُشمن، یَتھ مُتعلِق تِم جٲہِل آسان چھِ، لا علم آسان چھِ۔ گوٚو ساروی کھۄتہٕ، یعنی گۄڈٕنیُک وجہ چھُ، سُہ کیٛاہ چھُ؟ یہِ چھُ اَتھ منہجس مُتعلِق لا علم آسان۔ أمِس چھَنہٕ پَیی آسان یہِ کیٛاہ دٔلیٖل چھِ، منہج السلف کیٛاہ گوٚو، یہِ دعوت کیٛاہ چھِ۔ تَوَے چھُ اَتھ آسان کیٛاہ بَنیومُت؟ دُشمن بَنیومُت۔ یِتھ پٲٹھۍ تۄہہِ بوٗزمُت چھُو سُہ قٕصہٕ، ییٚمہِ ساتہٕ شیخ الاسلام محمد ابن عبد الوہاب رحمۃ اللہ علیہ، تِہنٛز کِتاب چھَنہ کِتاب التوحید، اکھ نفر اوسمُت چھُ، مطلب سُہ آسہِ ہا شرکس منٛز آسہِ ہا، بدعتن منٛز آسہِ ہا، سُہ اوسمُت چھُ لیٚکھٕ ژاران شیخ الاسلام صٲبس۔ وَنان سُہ، یہِ چھُ وُلٹہٕ، یہِ چھُ صحابن اوسمُت بُرٕ وَنان، رۄبس مُتعلق، رسول اللہ علیہ الصلوۃ والسلام مُتعلق۔ وۄنۍ اوس اکھ عالمِ دیٖن، تٔمۍ ووٚنُن یہِ، اگر أمِس بہٕ سیوٚدُے دِمہٕ یہِ کِتاب، ووٚنُس، "رَٹ یہِ پَر، یہِ چھے شیخ الاسلام صٲبٕنۍ کِتاب، تہٕ یہِ مانہِ نہٕ پَرٕنۍ، ما مانہِ، یعنی ناو چھُ اَتھ لیکھِتھ نیٚبرۍ کِنۍ محمد بن عبد الوہاب، یہِ کَتہِ مانہِ؟" وَنان أمۍ ژھُن حظ کیٛاہ قبرٕے تھوٚد تُلِتھ۔ أمۍ تٔمِس جلدٕ روٚستُے، أمۍ تھٲو أتھی تاکھچَس پٮ۪ٹھ، ہُمۍ تُج تہٕ تٔمۍ پٔر نہٕ، ووٚنُس، ہے، یہِ چھِ زبردست کِتاب۔ تٔمۍ پٔر نا سٲری، سُہ اوس نا عٲلمٕے اوس بہرحال۔ ووٚنُس، اَتھ چھُ پٮ۪ٹھ کَنۍ لیکھِتھ قرآنٕچ آیت، پَتہٕ چھُ لیکھِتھ حدیٖث، پَتہٕ چھُ لیکھِتھ اَمہِ تَل کَم کَم مسلہٕ چھِ نیران۔ یہِ چھِ واریاہ زبردست کِتاب، اَتھ منٛز چھُ توحیٖد، اَتھ منٛز چھُ بڑٕ اَصٕل مسائل۔ ووٚنُس، یہِ گٔے شیخ الاسلام محمد ابن عبدالوہاب صٲبٕنۍ کِتاب التوحیٖد، أمِس مُتعلِق ژٕ آسان چھُ کیٛاہ کران؟ وَنان پَتہٕ اوس سُہ ہمیشہِ تٔمِس کیٛاہ کران؟ دُعا کران۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض کیٛاہ چھُ آسان؟ یعنی یُتھُے أمِس کُنہِ ساتہٕ چھَنا نفرت آسان کُنہِ چیٖزٕچ، پَتہٕ چھُنہٕ یہِ زاننٕچ تہِ کوٗشِش کران، یہِ چھُ وَنان، نہ سا، بہٕ نہ گژھٕ نہٕ اور، یا چھُ کیٛاہ تام نوٚوُے طریٖقہٕ۔ گوٚو گۄڈٕنیُک وجہ چھُ کیٛاہ؟ یہِ چھُ لا علم آسان، اِگنورَنس، جہل۔ الجہل بهذا المنهج۔ أمِس چھُنہٕ پَیی آسان یہِ کیٛاہ گوٚو۔ گۄڈٕنیُک وجہ چھُ یِہوٚے۔ اور دوٚیِم چیٖز، اَکھ گوٚو اَتھ منہجَس منٛز۔ دوٚیِم چیٖز، أمِس چھَنہٕ پَیی آسان کہِ اَمہِ منہجٕچ اہمیت کیٛاہ چھِ یا اَمِکۍ ثمرات کیٛاہ چھِ، مےٚ کیٛاہ گژھِ اَمہِ منہج سۭتۍ حٲصِل۔ اگر بہٕ یہِ طریٖقہ کار اپناو، یہِ چھِ اِسلامٕچ بہتریٖن صوٗرت، رۄبَس نِش قابلِ قبوٗل صوٗرت۔ اگر بہٕ یہِ طریٖقہ کار اپناو، مےٚ کیٛاہ فوٲیِد گژھن حٲصِل؟ أمِس چھَنہٕ تہِ تہِ آسان پَتہ۔ مثال کے طور پر اگر أسۍ کرو نا تِمن فوائدن ہٕنٛز ذِکِر، یُس منہج سلف اپنایہِ نا، منہج سلف، سلفن ہٕنٛز یۄس وتھ چھےٚ، سلفن ہُنٛد یُس طریٖقہ کار چھُ، سُہ چھُ ساروی کھۄتہٕ سلامتی وول۔ اگر اکھ انسان چھُنہ یژھان سلامت روزُن تمام شکوک و شبہاتو نِش، گمرٲہیو نِش، تتھ خٲطرٕ کۄس وتھ چھےٚ؟ سلفن ہٕنٛز وتھ۔ دوٚیِم، بیٚیہِ چھُ ساروی کھۄتہٕ علمس پٮ۪ٹھ مبنی، یۄس ساروی کھۄتہٕ وتھ یۄس علمس پٮ۪ٹھ مبنی چھِ، علمس، یتھ علمی دلائل چھِ پتہٕ کنہِ، سۄ کۄس وتھ چھےٚ؟ سۄے وتھ۔ اور بیٚیہِ ساروی کھۄتہٕ مضبوٗط۔ کیٛاہ چھِ؟ گوٚو سُہ منہج سلفس پٮ۪ٹھ ییٚلہِ اکھ انسان عمل کرِ، اکھ کیٛاہ چھُ یہِ؟ سلامتی وول، اتھ چھُس نہٕ کٕہٕنۍ تہِ ملاوٹ۔ اگر کٲنٛسہِ بیٚیِس کٲنٛسہِ عٲلمس ییٚمۍ نٔو کانٛہہ رایا کٔر قائم، أمِس چھَنہٕ پَیی خبر یا ٹھیٖک چھا کِنہٕ غلط چھِ۔ لیکن ییٚلہِ کانٛہہ وَنٮ۪س، نہ، تِہُنٛدُے کرو اختیار، کمن ہُنٛد؟ یِمن تربیت کٔر پانہٕ رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ سلامتی وول۔ دوٚیِم کیٛاہ چھُس؟ ساروی کھۄتہٕ علمس پٮ۪ٹھ مبنی اور ساروی کھۄتہٕ مضبوٗط۔ أتھۍ چھِ وَنان عربی پٲٹھۍ، منہج السلف ہسا چھُ الاسلم والاعلم والاحکم۔ منہج سلف چھُ سلامتی وول تہِ، علمس پٮ۪ٹھ مبنی تہِ تہٕ بیٚیہِ مضبوٗط تہِ۔ اتھ ہیٚکہِ نہٕ کُنہِ طرفہٕ کانٛہہ باطل دٲخل گٔژھِتھ کِہیٖنۍ تہِ۔ یہِ چھُ أمِس ثمرٕ گژھان حٲصِل، یہِ چھُ أمِس فروٹ گژھان حٲصِل کتھ پٮ۪ٹھ؟ منہج سلفس پٮ۪ٹھ عمل کرنہٕ سۭتۍ۔ اور یِتھے پٲٹھۍ منہج سلفس پٮ۪ٹھ ییٚلہِ یہِ عمل کرِ ہا، یہِ بنہِ کیٛاہ؟ یہِ چھُ عقلہِ پٮ۪ٹھ مبنی اور بیٚیہِ گہرٲیی پٮ۪ٹھ مبنی۔ یہِ چھُنہٕ ہُہ کینٛہہ پیٚٹھۍ پیٚٹھی پکان کینٛہہ، بلکہِ یہِ چھُ منہج سلفس پٮ۪ٹھ ییٚلہِ اکھ انسان پکہِ، یہِ چھُ گہرٲیی سان ہر کانٛہہ چیٖز وٕچھان۔ یہِ چھُنہٕ ظٲہری چیٖزو سۭتۍ دھوکہٕ کھٮ۪وان۔ امام شافعی صٲبن فرموو رحمۃ اللہ علیہ، ووٚنُن، "اذا رأیتم الرجل"، اگر تُہۍ کانٛہہ شخص وٕچھُن، "یمشی علی الماء"، سُہ وٕچھُن تُہۍ کتھ پٮ۪ٹھ پکان؟ آبس پٮ۪ٹھ، "او یطیر فی الہواء"، نتہٕ وٕچھُن ہوہس منٛز کیٛاہ؟ وٕڑان، "فلا تصدقوہ"، نہ کٔرۍزیوس تصدیق، "ولا تغتروا بہ"، نہ پیٚزیو دھوکھس منٛز، "حتی تعلموا متابعتہ للرسول صلی اللہ علیہ وسلم"۔ ییٖتِس کالس نہٕ گۄڈٕ زٲنِو، یہِ چھا رسول اللہ علیہ الصلوۃ والسلام سٕنٛز پیروی کران کِنہٕ یہِ چھُ۔ گوٚو منہج سلفس پٮ۪ٹھ ییٚلہِ یہِ آسہِ، أمِس چھِنہٕ ظواہر دھوکہٕ دِوان، یہِ چھُ تولان ہر کانٛہہ چیٖز کتھ پٮ۪ٹھ؟ شریعتس پٮ۪ٹھ۔ اگر بدل کانٛہہ نفر چھُ آسان، سُہ چھُ وٕچھان کٲنٛسہِ، یہِ چھُ گرِ آسان بالہِ گِنٛدان، کیٛازِ؟ یہِ چھُ آسان اَکٲے اَکٲے بال ہٮ۪کان لگٲوِتھ ہیوٚر۔ یہِ چھُ وٕچھان بیٚیِس کٔژَن گِنٛدان؟ ترٛٮ۪ن بالَن۔ یہِ چھُ وَنان، یِہوٚے چھُ زبردست نفر، یہِ چھُ پَگاہ نِوان پھۄکھ دیٛاوناونہِ بَچَن کٔمِس نِش؟ أمِس نِش، أمِس ہسا لگٲے ترٛےٚ بالہٕ ہیوٚر۔ سمجھ چھا یِوان؟ لیکن منہج سلفس پٮ۪ٹھ یُس آسہِ، أمِس چھِ عقل آسان، یہِ چھُ دانا آسان، یہِ چھُ گہرٲیی سان ہر کُنہِ چیٖزُک مُطالعہٕ کران۔ اَتھ مُتعلِق چھُ اَکھ واقعہ، شیخ الاسلام ابن تیمیہ صٲبنِس دورس منٛز اوس اَکھ نفر، سُہ اوس لُکن وَنان، وَنان اوسُکھ، تُہۍ أنِو، تِم ٲسۍ اَنان بیگس منٛز پونٛسہٕ۔ سُہ اوس تِمن وَنان کہِ اَتھ منٛز کٔژ رۄپیہِ چھِ، اَتھ منٛز کٔژ دینار چھِ، اَتھ منٛز کٔژ ریال چھِ۔ ہُم ٲسۍ وَنان، یہِ چھُ زبردست، چھُنہ؟ تِمو اوس گرِ آسان بوٚرمُت تَتھ منٛز۔ سُہ اوس تِمن وَنان، اَتھ منٛز چھِ 40 دینار، اَتھ منٛز چھِ ییٖتیٛاہ۔ ہُم ٲسۍ وَنان، أمِس کِتھ کٔنۍ چھِ خبر؟ چھِنہ لُکھ، چھِنہ عام لُکھ چھِ گژھان پَتہٕ پیٚیہِ تِم دھوکھَس منٛز۔ پَتہٕ ووٚنُکھ شیخ الاسلام صٲبَس، ووٚنُس، ہے، یہِ حظ چھُ یِتھ پٲٹھۍ نفر اَکھ، یہِ چھُ کَران یہِ۔ ووٚنُس، ٹھیٖک چھُ، تٔمِس گژھٕ بہٕ صُبحَس توٗرۍ۔ شیخ الاسلام صٲب گوٚو، تٔمۍ تہِ نی پننہِ لۄکٕٹ اکھ ٹھیٖلۍ نی تٔمۍ، تٔمۍ نی تٔمِس نفرس نِش۔ ووٚنُس، وَن سا کٔژ دینار چھِ یَتھ منٛز؟ تٔمۍ ہیوٚک نہٕ ؤنِتھ کِہیٖنۍ تہِ۔ تہِ کیٛاہ دٔلیٖل گٔے؟ شیخ الاسلام صٲبن ٲس پتہٕ کٔرمٕژ کٲم، ووٚننکھ، مےٚ کٔر کٲم، مےٚ تُل گرِ یہِ ٹھیلہٕ، مےٚ تُل یِتھے پٲٹھۍ پونٛسہٕ، مےٚ گٔنٛزرٲے نہٕ تِم پانہٕ تہِ، مےٚ لگٲے تِم گٔنٛزراوُن روٚستُے اَتھ منٛز۔ بسم اللہ کٔرِتھ تھوٚو مےٚ گنٛڈ۔ ہُہ کیٛاہ اوسمُت چھُ کران سُہ باطل نفر؟ سُہ اوس شیطانن اَتہِ پرٛژھناوان أمِس، یُس ہر کٲنٛسہِ اِنسانس سۭتۍ قریٖن آسان چھُ، ہے، أمۍ کٔژ رۄپیہِ تھایہِ؟ یہِ اوس نا گٔنٛزراوان گرِ، اکھ، زٕ، ترٛےٚ، سُہ اوس أمِس وَنان 40، ہُہ اوس وَنان أمِس 40۔ شیخ الاسلام صٲبن کیٛاہ کوٚر؟ تٔمۍ تُج یِتھے پٲٹھۍ گٔنٛزراونہِ، لگایَن ہُتھ منٛز اور بیٚیہِ کوٚرُن بسم اللہ۔ وۄنۍ ما ہیٚکہِ تَتھ منٛز شیطان، نہ ہیٚکہِ پتہٕ یہِ لگٲوِتھ، نہ ہیٚکہِ تَتھ منٛز دٲخل تہِ گٔژھِتھ کِہیٖنۍ۔ مۄکلیو۔ یہِ چھُ آسان۔ آو سمجھ؟ یِتھے پٲٹھۍ ٲسۍ کینٛہہ نفر تَتھ دورَس منٛز، تِم ٲسۍ وَنان، تِم ٲسۍ نارَس منٛز پانَس دِوان ریٚہہ، تِمَن اوس نہٕ مگر گژھان۔ ووٚنُکھ شیخ الاسلام صٲبَس، ہے، یِتھ پٲٹھۍ حظ چھِ، یِم چھِ کران یہِ۔ شیخ الاسلام صٲب گوٚو تِمَن ووٚنُکھ، ٹھیٖک چھُ، أسۍ وَسو اِکوَٹَے نارَس منٛز، لیکِن گۄڈٕ چھُو تۄہہِ تَمہِ برونٛٹھ سرٛان کَرُن۔ تِمو ووٚن، نہ، سرٛان کَرو نہٕ أسۍ۔ تِم ٲسۍ مٕتۍ مَتھان کیٛاہ تام کیٛاہ، کیمِکَل کیٛاہ تام، یُس نہٕ تِمَن دَزنہٕ اوس دِوان سِکنَس۔ چھُنہ؟ ہُہ کیٛاہ چھُ، عام نفر کیٛاہ چھُ وَنان؟ ہے، یہِ چھُ زبردست نفر۔ آ، سمجھ گوٚو، غرض چھُ منہج سلفس پٮ۪ٹھ یُس عمل کرِ، ہاں، أمِس کیٛاہ چھُ گژھان؟ أمِس چھِ گہرٲیی یِوان۔ یہِ چھُ عقلہِ پٮ۪ٹھ مبنی آسان، یہِ چھُنہٕ یِتھَے پٲٹھۍ کٲنٛسہِ ہُنٛد ظٲہِر وٕچھِتھ أمِس پٮ۪ٹھ دھوکہٕ کھٮ۪وان کِہیٖنۍ تہِ۔ اور ترٛیٚیِم ثمرٕ گژھِ ہا أمِس حٲصِل، منہج سلفس پٮ۪ٹھ ییٚلہِ عمل کرِ ہا، أمِس چھُ فہم بنان صحیح۔ أمۍ سُنٛد فہم چھُ صحیح آسان۔ ییٚلہِ کُنہِ چیٖزُک فہم أمِس حٲصِل گژھِ، سُہ کیٛاہ آسہِ؟ صحیح۔ کیٛازِ آسہِ صحیح؟ کیٛازِ أمۍ سُنٛد فہم کتھ پٮ۪ٹھ چھُ بُنیاد تھاوان؟ قرآن و سُنتس پٮ۪ٹھ۔ یہِ ما چھِ باقٕے وَنان فلاسفی اور فلٲنۍ فلٲنۍ چیٖز اور فِستٲنۍ چیٖز، یہِ چھُنہٕ توکُن گژھان۔ قرآن و سُنت چھُ رۄبہٕ سٕنٛدِ طرفہٕ، اس لیے أمۍ سُنٛد مصدر، سورس چھُ آسان صحیح۔ اور بیٚیہِ کِتھ پٲٹھۍ سمجھِ یہِ نصوٗص، کِتھ پٲٹھۍ چھُ سمجھُن یہِ قرآن و سُنت، أمِس چھُ آسان پتہ کہِ اتھ خٲطرٕ کیٛاہ میتھڈالجی چھِ، اتھ خٲطرٕ کیٛاہ طریٖقہ کار چھُ۔ اس لیے یُس یہِ کانٛہہ فہم حٲصِل کرِ، سُہ آسہِ صحیح فہم۔ توے اوس وَنان شیخ الاسلام صٲب، فرماووس کہِ كانت معرفة الصحابة لمعاني القرآن أكمل من حفظهم لحروفه۔ وَنان صحابن ہٕنٛز معرفت ہسا ٲس قرآن کِس معنیَس متعلق تَمہِ کیو الفاظ یاد تھاونہٕ کھۄتہٕ زیادٕ۔ یوٗتاہ تِمن تَمِکۍ حروف یاد ٲسۍ، تَمہِ کھۄتہٕ ٲس تِمن تَمِچ معنیٕچ معرفت۔ وقد بلغوا تلك المعاني إلى التابعين أعظم مما بلغوا حروفه۔ اور تِمو واتنوو سُہ تفسیٖر تابعیٖنن تام حروفو کھۄتہٕ زیادٕ بہتریٖن پٲٹھۍ۔ اکھ واتنووُکھ قرآنٕکۍ حروف تہِ، بیٚیہِ کیٛاہ واتنووُکھ؟ تفسیٖر واتنووُکھ تَمہِ کھۄتہٕ بہتریٖن پٲٹھۍ۔ مجاہد رحمۃ اللہ علیہ چھُنہ اوسمُت ابن عباس صٲبُن شاگرد، تٔمۍ چھُ کٔژِ لٹہِ؟ تٔمۍ چھُ واریاہ لٹہِ پوٚرمُت، کینٛہن جاین آمُت ترٛیٚیہِ لٹہِ پوٚرُن، کینٛہن جاین امہِ کھۄتہٕ زیادٕ لٹہِ چھُ تٔمۍ پوٚرمُت تفسیٖر کٔمِس نِش؟ ابن عباس صٲبس نِش۔ سورُے قرآن پوٚرمُت ترٛیٚیہِ لٹہِ، ہر کُنہِ آیتہِ پٮ۪ٹھ رُکان اور تمیُک تفسیٖر پرٛژھان، یہِ کر چھِ نازل گٔمٕژ، کتھ مُتعلق چھِ نازل گٔمٕژ۔ تۄہہِ سمجھ یِوان گوٚو؟ اس لیے اَسہِ کیٛاہ ووٚن؟ یعنی أسۍ چھِ وَنان گۄڈٕنیُکُے نۄقطہٕ، أسۍ چھِ وَنان اکھ نفر کیٛازِ چھُ منہج سلف نِش دوٗران؟ یہِ چھُ اتھ مُتعلق جاہل آسان۔ أمِس چھَنہٕ پَیی آسان یہِ کۭژاہ بٔڑ نعمت چھِ، منہج سلف کتھ چھِ وَنان اور اَمہِ سۭتۍ کم کم فروٹس گژھن مےٚ حٲصِل۔ یہِ چھُ آسان اَمہِ نِش کیٛاہ؟ بے خبر۔ اور یِتھَے پٲٹھۍ منہج سلفس پٮ۪ٹھ ییٚلہِ عمل کرِ، یِہوٚے لبہِ نجات۔ دُنیاہس منٛز لبہِ فتنو نِش نجات، ٲخرتس منٛز لبہِ کمہِ نِش؟ نار نِش نجات۔ کیٛازِ؟ رسول اللہ علیہ الصلوۃ والسلام کیٛاہ فرمو؟ یتھ اُمتس گژھن 70 کھۄتہٕ زیادٕ فرقہٕ۔ سٲری گژھن کتھ منٛز؟ نارس منٛز، سوائے اکھ۔ پتہٕ کیٛاہ فرمووُکھ؟ یتھ پٮ۪ٹھ بہٕ اور میٲنۍ صحابہ چھِ۔ سُے گوٚو نا سلفن ہٕنٛز وتھ۔ یُس یہِ سلفن ہٕنٛز وتھ یُس اختیار کرِ، اکھ لبہِ یہِ دُنیاہس منٛز تہِ نجات فتنو نِش اور ٲخرتس منٛز لبہِ نجات نارٕ نِش۔ آ سمجھ؟ یہِ چھُ وَنان تہٕ یہِ چھُ آسان جاہل یِمو ساروی ثمراتو نِش۔ اور سلفن ہٕنٛز وتھ یُس اختیار کرِ، یہِ چھُ تمام اضطرابو نِش، یہِ چھُ تمام اضطرابو نِش روزان بٔچِتھ۔ أمِس چھُ یقیٖن آسان۔ یہِ چھُنہٕ آسان اضطرابس منٛز، یہِ چھُنہٕ حیرتس منٛز آسان کینٛہہ، خبر کیٛاہ چھُ کرُن۔ أمِس چھُنہ باسان کہِ شاید یہِ چھُ، کُنہِ ساتہٕ چھُ آسان اکھ اِنسان دیٖنِ اسلامس پٮ۪ٹھ عمل کران، پتہٕ چھُ وَنان، تَلہ بہٕ پرٕ ہا فلاسفی تہِ۔ نہ پران یہِ مُختٔلِف فلاسفی۔ کیٛازِ چھِ یہِ پران فلاسفی؟ أمِس چھُ باسان شاید فلسفہٕ پٔرِتھ گژھِ مےٚ شاید ایٖمان مضبوٗط، بہٕ ہٮ۪کہٕ پتہٕ دٔلیٖل دِتھ، کاسمولوجیکل آرگیومنٹ، ٹیلیولوجیکل آرگیومنٹ، فلٲنۍ آرگیومنٹ۔ أمِس چھُنہ باسان؟ یُتھُے بوزان چھُ ڈِبیٹ وِبیٹ کران، ہُمۍ ہسا ووٚن تٔمِس کنٹنجنسی آرگیومنٹ، ہُمۍ ووٚن تٔمِس ہُہ کاسمولوجیکل آرگیومنٹ، چھُ وَنان، بہٕ تہِ کرٕ یِم آرگیومنٹس حٲصِل، مےٚ گژھِ ایٖمان مضبوٗط۔ یُتھُے تور وسان چھُ، تتہِ چھُنہٕ گژھان ایٖمان مضبوٗط، تتہِ چھُ ایٖمانس کھُر أمِس یِوان۔ أمِس چھُ باسان، أمِس چھُ لگان مزٕ یُتھُے یِم بہٕ بوزان چھُس۔ لیکن یِم تورٕ کھٔتۍ نا، تِمو کوٚر تورٕ کنن تھپھ، ووٚنُکھ، اور نہٕ وسُن۔ وٕچھِو تُہۍ وۄنۍ۔ ابو عبداللہ محمد ابن عمر الرازی، امام رازی ییٚمِس وَنان چھِ، سُہ ووت اتھ علمِ کلامس منٛز گہرٲیی منٛز۔ سُہ چھُ پتہٕ وَنان چھُ، لقد تأملت الطرق الكلامية۔ یِم تہِ ہسا یِم کلٲمی طرق چھِ، اتھ علمِ کلامس منٛز وسُن، فلاسفی منٛز وسُن، مےٚ ہسا کوٚر تتھ پٮ۪ٹھ غور و فکر۔ والمناهج الفلسفية، اور فلسفی منہج یِم چھِ، طریٖقہ کار چھِ، تتھ منٛز ووت، تتھ منٛز کوٚر غور و فکر۔ فما رأيتها تشفي عليلا ولا تروي غليلا۔ مےٚ وٕچھ نہٕ تِم کٲنٛسہِ بٮ۪مارس شفا دِوان کِہیٖنۍ، اور نہ وٕچھ تَمہِ سۭتۍ مےٚ تریشی ہمان کٲنٛسہِ۔ ورأيت أقرب الطرق طريقة القرآن۔ ساروی کھۄتہٕ قریب وتھ لٔب مےٚ، سۄ کۄس چھِ؟ قرآنٕچ وتھ۔ رۄبن فرموو، الرحمن على العرش استوى۔ پتہٕ فرمووُن، إليه يصعد الكلم الطيب۔ رحمان ہسا چھُ کتھ پٮ۪ٹھ؟ عرشس پٮ۪ٹھ۔ اور پاک کلام ہسا چھُ کوٚت کُن کھسان؟ تُکنُے۔ سُے تہِ ووٚنُن، ليس كمثله شيء، لیکن تٔمِس ہیوٗ چھُو نہٕ کٕہٕنۍ تہِ۔ رۄب چھُ عرشس پٮ۪ٹھ، کِتھ پٲٹھۍ چھُ؟ سُہ چھَنہٕ اَسہِ پتہ۔ گوٚو یہِ فرمان۔ پتہٕ وَنان، ومن جرب مثل تجربتي عرف مثل معرفتي۔ وَنان، یُس میون ہیوٗ تجربہٕ کرِ، تٔمِس لگہِ میونُے ہیوٗ پتہ۔ یہِ چھُ تورٕ، یعنی یہِ چھُ سُہ نفر وَنان، یُس اَمہِ منٛز گہرٲیی منٛز ؤسِتھ اورٕ واپس کھوٚت، ووٚنُن، اَتہِ چھُنہٕ یقیٖن گژھٮ۪و نہٕ اَتہِ حٲصِل۔ یقیٖن اگر ضوٚرَتھ چھُ، سُہ کَتہِ گژھٮ۪و حٲصِل؟ قرآن و سُنتس منٛز۔ ماہِ رمضانس منٛز اوسُس بہٕ ییٚتہِ دِوان پروگرام حظ، شیر باغس نا، تفسیٖرٕکۍ تِم کلاسز۔ بہٕ درٛاس وۄنۍ، شاید گۄڈٕنیُک درس اوس مےٚ، مےٚ کوٚر فون کٔمۍ تام لٔڑکہٕ، ووٚنُن مےٚ، بہٕ حظ اوسُس منہج سلفس پٮ۪ٹھ، بہٕ اوسُس قرآن سُنتس پٮ۪ٹھ اور باقٕے تہٕ۔ ووٚنُس، مےٚ ووٚن کٔمۍ تام لٔڑکَن، وۄنۍ چھِنہ پَتہٕ کلاسَس منٛز کَران یِم کَتھٕ، أمۍ ووٚن، مےٚ ووٚن أکۍ لٔڑکَن، ہے، ژٕ کَتہِ چھُکھ قرآن سُنتٕے یوت پَران، ژٕ چھُکھ پَننُے یوت پَران، باقیَن ہُنٛد تہِ گژھِ پَرُن۔ کیٛاہ گژھِ پَرُن؟ ہُہ ہُنٛد تہِ وٕچھ ژٕ، یہِ ہُنٛد تہِ وٕچھ ژٕ، یہِ ہُنٛد تہِ وٕچھ ژٕ، ژٕ چھُکھ پَننُے یوت پَران، تۄہہِ چھو بَنیمٕژ کنویں کی مینڈک، چھِنہ؟ ووٚن، مےٚ حظ لوگ وۄنۍ پَرُن کیٛاہ؟ ہُہ ہُنٛد تہِ، أمۍ سُنٛد تہِ، اِنجیٖنَر سُنٛد تہِ، فلٲنۍ سُنٛد تہِ، فِستٲنۍ سُنٛد تہِ۔ ووٚن، بہٕ حظ ڈوٚلُس وۄنۍ پننہِ ہَن نِش تہِ۔ ووٚن، مےٚ روٗد نہٕ وۄنۍ اطمینان سکوٗن۔ مےٚ ووٚن تٔمِس، ووٚنمَس، ژےٚ کیٛاہ مجبوٗری ٲسٕے؟ ژےٚ اوسُے نا حق واضح؟ اہن حظ، أمِس حق واضح چھُ، قرآن و سُنت ٹھیٖک یِتھ پٲٹھۍ چھِ عمل کرٕنۍ۔ وۄنۍ کیٛاہ أمِس نوٚو رِسٔرٕچ کرُن؟ أمِس کیٛاہ ضوٚرَتھ ویٖل نَوِ سَرٕ بَناوُن؟ ہا، اَتھ چھِنہ وَنان reinventing the wheel۔ ویٖل بَنووُکھ تیٚلہِ، یہِ چھُنہ، نہ، بہٕ بَناوٕ نَوِ سَرٕ، بہٕ کَرٕ وۄنۍ نٔو محنت۔ ہا، نہ تہٕ یہِ کُنُے چھُ وٕنۍ، ژےٚ کیٛاہ چھُے نوٚو کَرُن اِنوٮ۪نٛٹ؟ ژٕ کیٛازِ کَرَکھ تیٖژاہ محنت؟ چھُنہ أمۍ سُنٛد پَنُن پان زورٕ کَتھ منٛز کَرِ؟ ہے، مےٚ ؤنِو حظ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ وۄنۍ کیٛاہ کَرِ؟ وۄنۍ چھُنہ أمِس بیٚیہِ واپَس یُن ہُکُنُے۔ أمِس چھِنہٕ تِم شُبہات وۄنۍ ژَلان۔ آوا سَمٕجھ؟ أسۍ چھِنہٕ پنٛنِس دِلَس منٛز، دِلَس مُتعلِق اصلی غیرت تھاوان کِہیٖنۍ۔ أسۍ چھِ وَنان، وَلہٕ گٔژھِنۍ خراب، پَتہٕ کَرو۔ سلف ٲسۍ پنٛنِس دِلَس مُتعلِق، ایٖمانَس مُتعلِق غیرت تھاوان۔ اگر تِمَن کانٛہہ اہل بدعو منٛز یی ہا نا، تِمَن باسہِ ہا یہِ آو اَسہِ ڈِبیٹ کَرنہٕ خٲطرٕ، تِم ٲسۍ کَنَن کیٛاہ تھاوان؟ تھوٚپ، وَنان ٲسۍ، اَسہِ چھُنہٕ چٲنۍ کَتھ تہِ بوزٕنۍ کِہیٖنۍ۔ اَسہِ گژھِ کانٛہہ دِلَس منٛز کانٛہہ خدشہٕ پٲدٕ، سُہ نیرِ نہٕ اَسہِ پَتہٕ کِہیٖنۍ۔ سلف ٲسۍ ڈِبیٹ تہِ کَران، لیکن اکثر اوقات ٲسۍ تِم تَمہِ نِش بَچان۔ مےٚ اوس ٲدۍ تہِ کران، نہ، راتھ اوس مےٚ کران فون اکھ سٹوٗڈنٛٹ، سُہ چھُ مےٚ منٛزٕ فون کران، ہے، بہٕ حظ پرٕ ہا فلاسفی، اتھ کیٛاہ چھِ ممٲنیت؟ وۄنۍ ژےٚ کیٛاہ چھُے پرُن؟ ہے، مطلب، ژٕ چھُکھ نا صحیح طریٖقس پٮ۪ٹھ، چھُکھ نا صحیح منہج پٮ۪ٹھ؟ اہن حظ، بہٕ چھُس منہج سلفس پٮ۪ٹھ، بہٕ زن پرٕ ہا وۄنۍ، مےٚ چھِ کیوٗریازٹی گژھان پٲدٕ، بہٕ پرٕ ہا۔ وۄنۍ کیٛازِ پرکھ؟ ژٕ کیٛازِ ترٛاوکھ بٮ۪مارِ منٛز پنُن پان؟ ژےٚ رۄبن چھُنہ یقیٖن کوٚرمُت؟ ہے نہ، یہِ کیٛازِ چھُ غلط؟ بہٕ کیٛازِ ہٮ۪کہٕ نہٕ پٔرِتھ؟ دوٚپمَس، پٔرِتھ ہیٚکہِ سُہ، ییٚمِس فِلاسفرن رد آسہِ کَرُن۔ سُہ وٕچھِ یِم کِتھ کٔنۍ کیٛاہ کیٛاہ چھِ وَنان، پَتہٕ کَرِ قرآن و سُنت ذٔریعہٕ رد۔ گۄڈٕ گوٚژھ آسُن قرآن و سُنت سُنٛد مضبوٗط زبردست۔ ژےٚ کیٛاہ مجبوٗری چھِ؟ یہِ چھِ علماہَن ہٕنٛز کٲم۔ أمِس چھُ باسان، مےٚ گژھِ اَتہِ یقیٖن حٲصِل، مےٚ چھِ کیوٗریازٹی اور بہٕ کَرٕ فلٲنۍ فلٲنۍ چیٖز۔ گوٚو، یہِ چھُنہٕ، اَکھ اِنسان گوٚژھ نہٕ پَنُن پان خطرَس منٛز ترٛاوُن۔ گوٚو، گۄڈٕنیُک چیٖز، أسۍ کیٛاہ ٲسۍ وَنان کہِ اَکھ اِنسان کیٛازِ چھُ منہج سلفہٕ نِش دوٗر ژَلان یا یہِ کیٛازِ چھُنہٕ اَتھ منٛز یِوان؟ یہِ چھُ جاہِل آسان، یہِ چھُ لا علم آسان، أمِس چھَنہٕ پَیی آسان کہِ یہِ کیٛاہ گوٚو، یہِ منہج سلف کیٛاہ گوٚو اور اَتھ منٛز کۭژاہ خوٗبی چھےٚ اور یہِ کوٗتاہ اہم چھُ اور یِہوٚے چھِ اِسلامٕچ قابلِ قبوٗل صوٗرت۔ سمجھ چھا یِوان؟ گوٚو، یہِ چھُ گۄڈٕنیُک وجہ، ییٚمہِ سۭتۍ اَکھ اِنسان منہج سلفہٕ نِش دوٗر چھُ روزان یا دوٗر ژَلان چھُ۔ دوٚیِم وجہ چھُ منہج سلفہٕ نِش کیٛازِ چھُ اَکھ نفر دوٗر ژَلان؟ سُہ گوٚو کیٛاہ؟ اتباع الہویٰ، فالوئنگ the desires, یعنی، ٹھیٖک چھا؟ گوٚو یہِ اتباع الہویٰ، نفسٲنی خواہشات۔ آز چھِنہٕ أسۍ ماڈرن سوسایٹی منٛز روزان۔ آز ہیٚچھنٲوِکھ أسۍ کیٛاہ؟ یعنی سُہ پرسنل آٹونامی، ہر کٲنٛسہِ آسان، میرا جسم میری مرضی، ہاں، انسٹنٹ گریٹیفکیشن، مےٚ گوٚژھ لطف یُن جلدی جلدی، ہاں، لائکس، شیئرز، سبسکرائبرز، چاہے مےٚ پوٚتُس ٹِک ٹاکس پٮ۪ٹھ تہِ کھسہِ یہِ کوٗر یا لڑکہٕ، یہِ پھٕٹرایہِ کلس پٮ۪ٹھ کترِ تہِ۔ کمہِ خٲطرٕ؟ مےٚ گژھن زیادٕ زیادٕ لائکس یِنۍ، مےٚ گژھن زیادٕ زیادٕ، ہاں، ہارٹس یِنۍ۔ چھِنہ حظ، آز چھِنہ فیس بُکس چھِنہ یِم سٹارز یِوان، پتہٕ چھِ تِم پونٛسہٕ تران تمہِ بدلہٕ، چھِنہ شاید تران، پتہٕ چھِ أڑۍ ونان، اَسہِ دِیِو سٹارز، اَسہِ کٔرِو کیٛاہ تام۔ گوٚمُت أتھۍ کُن۔ یہِ چھُ کُنہِ تہِ پٲٹھۍ سٹارز حٲصِل کرنہٕ خٲطرٕ تیار، چاہے أمِس عریان تہِ پیٚیہِ تن تمہِ خٲطرٕ گژھُن۔ چھُنہ انسٹنٹ گریٹیفکیشن چھُ۔ یہِ چھُنہ وۄنۍ آسان یِہوٚے، یہِ چھُ یژھان بوائے فرینڈ، گرل فرینڈ تہِ تھاوُن، یہِ چھُ یژھان فلٲنۍ دربدری تہِ کرُن، ڈرگسن منٛز تہِ پیٚیہِ ہا یہِ، ہر کانٛہہ چیٖز چیٚیہِ ہا یہِ۔ ہورٕ چھُ مگر منہج سلفن چھِ تھٲومٕژ باؤنڈریز، ژےٚ ہسا چھُے قرآن و سُنت اپناوُن علی فہمِ سلف الصالح۔ یا أمِس چھُ باسان بہٕ گوس تنگ، بہٕ گوس بند، یہِ چھُ وَنان اس لیے یہِ لباسے چھُ نٮ۪بر کَڑُن۔ یہِ چھُ وَنان بہٕ چھُس نہٕ ہٮ۪کان انجوائے اَتہِ کٔرِتھ، اس لیے مےٚ ہسا چھِ نفسٲنی خواہشاتن پٮ۪ٹھ ہٮ۪کہٕ بہٕ تیٚلے کٔرِتھ عمل، یعنی کٲم، اَتھ پٮ۪ٹھ ہٮ۪کہٕ بہٕ تیٚلے پیروی کٔرِتھ، ییٚلہِ بہٕ سلفن ہٕنٛز وَتھٕے ترٛاوٕ۔ نَتہٕ چھُ یہِ پَنُن پان سَمجھان، ہے، یہِ کیٛاہ گوٚو، مطلب، بٔلۍ۔ یِتھ پٲٹھۍ چھُ اَکھ اِنسان، مےٚ چھِ گِلٹی فیٖلِنٛگ گژھان أنٛدرۍ کِنۍ، بہٕ چھُس پنٛنِس پانَس زَن دھوکہٕ دِوان، بہٕ ہسا کَرٕ پوٗرٕ پٲٹھۍ انجوائے، اس لیے مےٚ ہسا چھُ سلفن ہٕنٛز وَتھ اختیار کَرٕنۍ کیٛاہ اَتھ منٛز ٹھوٚر بَنان۔ کیٛازِ اَتھ ہسا چھِ روٗلز اینڈ ریگولیشنز، قرآن و سُنت چھِ فالو کَرُن، انٹرپریٹیشن چھِ یِتھ پٲٹھۍ اور باقٕے، یہِ چھُنہٕ کَران۔ اور اَڑیو ووٚن تہِ، مثال کینٛہہ ٲسۍ تِم سکالر، تِم ٲسۍ نیٚبرٕ ویسٹس منٛز۔ اکھ سکالر چھُ تِمو منٛزٕ، تٔمۍ پوٚر مدینہ یونیورسٹی منٛز، بیچلرس تہِ کوٚرُن تٔتھۍ، ماسٹرس تہِ کوٚرُن تٔتھۍ، اور جہمیہن پٮ۪ٹھ چھِ تٔمۍ سٕنٛز تھیٖسِس۔ ٹھیٖک چھا؟ پتہٕ یُتھُے سُہ واپس آو نا امریکہ، اَتہِ کوٚرُن پتہٕ PhD أکِس یونیورسٹی منٛز۔ تِژھ کالس اوس سُہ سلفی، تِژھ کالس اوس سُہ پرناوان کتاب التوحید اور باقٕے باقٕے، ریش تہِ اوس، باقٕے تہِ ٲسۍ۔ پتہٕ ژھُن تٔمۍ کیٛاہ کٔرِتھ؟ ریش تہِ ژھوٚٹ۔ پتہٕ ووٚنُن سلفزم یُس چھُ، سلفیت یۄس چھےٚ، یہِ نسا چھَنہٕ انٹلیکچُولی سٹیمولیٹنگ کینٛہہ۔ اَتہِ چھُنہٕ انٹلیکچُولی چھُنہٕ اکھ اِنسان سٹیمولیٹ گژھان کینٛہہ۔ اَتہِ چھُنہٕ، اَتہِ ما چھِ أمِس یَلہٕ یی ما چھَس؟ ٹھیٖک چھُ، عقل چھِ، أسۍ کرو أسۍ برونٛٹھ کُن ذِکِر۔ عقلہِ چھَنہٕ پابندی استعمال کرنس کینٛہہ، لیکن عقل چھےٚ تابع تھاوٕنۍ کَتھ؟ قرآن و سُنتس۔ تٔمۍ ووٚن، اَتہِ چھِنہٕ کیٛاہ ہٮ۪کان اکھ اِنسان پتہٕ نٔے نٔے فلسفہٕ ؤنِتھ، اس لیے مےٚ ہسا ژھُن یہِ ہُکُن یہِ دٲرِتھ۔ تۄہہِ سمجھ یِوان؟ گوٚو ٹھیٖک۔ نہ۔ گوٚو أمِس یِم، یُس نہٕ کیٛاہ باؤنڈرین منٛز، حدوٗدن منٛز، ہاں، ضوابطن منٛز روزُن چھُ یژھان کِہیٖنۍ، سُہ چھُ یہِ نالہٕ منٛزے نٮ۪بر ژھٕنان کٔڑِتھ۔ پتہٕ مُختٔلِف وجوٗہات۔ رۄبن فرموو اتھ مُتعلق سورہ جاثیہس منٛز، "افرأیت من اتخذ الہہ ہواہ"، کیٛاہ تۄہہِ وٕچھوٕ نہٕ سُہ، ییٚمۍ نفسٲنی خواہشات پنُن معبوٗد بنوو؟ ٹھیٖک چھا؟ "وأضلہ اللہ علی علم"، اور اللہ تعالیٰ ہن کوٚر سُہ علمہٕ باوجوٗد کیٛاہ ژھُن اللہ تعالیٰ ہن سُہ گُمراہ کٔرِتھ۔ کُس یہِ چھُ دوٚیِم وجہ گژھان کیٛاہ؟ نفسٲنی خواہشاتن ہٕنٛز پیروی۔ کیٛازِ أمِس چھُ ٹھوٚر بنان یِہوٚے منہج سلف۔ اور ترٛیٚیِم وجہ یُس منہج سلف نِش دوٗرِرُک وجہ بنان چھُ، سُہ گوٚو کیٛاہ؟ التعصب، بِگٹری۔ انگریزی پٲٹھۍ چھُس وَنان تۄہہِ بیٛاکھ لفظ، ہاں؟ یِتھ پٲٹھۍ گژھیو نا تۄہہِ وٲڈ میٖنِنٛگ تہِ گژھان نا یاد۔ التعصب، تعصب مطلب کیٛاہ گوٚو؟ یعنی سُہ جماعت پرستش۔ یعنی تقلید، مطلب کٲنٛسہِ آبا و اجدادن ہٕنٛز، پننہِ ذٲژ ہٕنٛز، پننہِ محلٕچ، پننہِ علاقٕچ۔ اتھ منٛز چھِ وۄنۍ دۄیو طریٖقو۔ یا تہٕ گژھِ تعصب کٕہٕنٛدِ طرفہٕ، یا تہٕ گژھِ تعصب، یعنی یُس یہِ نفر اتھ منہجس پٮ۪ٹھ آلریڈی چھُ، مطلب کانٛہہ نفر چھُ، أسۍ چھِ زن منہج سلفس پٮ۪ٹھ۔ سون طریٖقہٕ، منہج سلف کیٛاہ چھُ وَنان؟ أسۍ ما چھِ تقلیٖدِ شخصی قٲیِل چھِنہٕ أسۍ؟ أسۍ چھِنہٕ وَنان کہِ کانٛہہ شخص کَرون مُقرر اور أمۍ سٕنٛز ہر کانٛہہ کَتھ مانو اور یۄس تہِ أمِس مُخالِف کَتھ آسہِ تہٕ یعنی سۄ مانو نہٕ کِہیٖنۍ تہِ۔ أسۍ ما چھِ تِتھ پٲٹھۍ وَنان؟ گوٚو ٹھیٖک، سٲنۍ دعوت چھِ یِہوٚے کہِ یِتھ پٲٹھۍ أسۍ ہسا چھِنہٕ کٲنٛسہِ ائمہو منٛز کٲنٛسہِ أکِس اِمام سٕنٛز تقلیٖد کَران کِہیٖنۍ تہِ۔ أسۍ ہسا چھِنہٕ کٲنٛسہِ ذاتَس سۭتۍ، رسول اللہ علیہ الصلوۃ والسلامَن بغٲر چھِنہٕ أسۍ بیٚیہِ کٲنٛسہِ ذاتَس سۭتۍ کیٛاہ تعصب کَران، یعنی أسۍ چھِنہٕ پَتہٕ مطلب تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ کَتھ مانان۔ سُہ درجہٕ کمن چھُ حٲصِل؟ رسول اللہ علیہ الصلوۃ والسلام۔ لیکن پتہٕ چھُ گژھان کُنہِ ساتہٕ کینٛہن نفرن، تِمن چھُ تعصبٕے گژھان پٲدٕ۔ ہورٕ چھِ آسان تِم کتھ سۭتۍ؟ منہج سلفس سۭتۍ۔ لیکن ہورٕ کیٛاہ اوس سون دعویٰ، کیٛاہ اوس ہورٕ؟ قرآن و سنت علی فہم سلف الصالح۔ لیکن وۄنۍ چھُ اَسہِ کانٛہہ نفر یِوان، یُس نہٕ اَسہِ سۭتۍ چھُ آسان، سُہ چھُنہٕ منہج سلفس سۭتۍ آسان، تٔمۍ زن کٔر قرآنٕچ کانٛہہ دٔلیٖل پیش، حدیث، اور بیٚیہِ ووٚنُن سلفن ہُنٛد فہم ہسا چھُ یِتھ پٲٹھۍ، تۄہہِ ہسا چھِ ییٚتٮ۪ن یہِ خطا گژھان، یہِ کٔرِو حظ ٹھیٖک۔ أسۍ وَنان، یہِ مانوٕے نہٕ أسۍ کِہیٖنۍ تہِ۔ وۄنۍ کیٛاہ کوٚر اَسہِ؟ أسۍ ٲسۍ نا أتھۍ کران ہُمن منع، یتھ منٛز أسۍ وۄنۍ پانہٕ پیٚیہِ۔ یتھ منٛز أسۍ ٲسۍ پانہٕ پیٚیہِ۔ یُتھُے وۄنۍ کانٛہہ نفر چھُ وٕچھان، ہے تہٕ مےٚ یِمن دٔلیٖل وَنے سیوٚدُے، مولوی صٲب، یہِ نہ حظ چھُنہٕ جٲیز کینٛہہ، یہِ چھُ وَنان بہٕ مانَے نہٕ۔ تیٚلہِ کیٛاہ سٲنۍ پرٛٲنۍ مولوی چھا تیٚلہِ غلط ٲسمٕتۍ؟ تیٚلہِ کیٛاہ اوس یہِ وَنان؟ ییٚلہِ نہٕ یِہِنٛدۍ مولوی ہٮ۪کَن پرٛٲنۍ غلط ٲسِتھ، تیٚلہِ کیٛاہ سٲنۍ چھا غلط ٲسمٕتۍ؟ یہِ چھُ وَنان مےٚ چھُنہٕ ضوٚرتھٕے۔ کُنہِ ساتہٕ چھِ سانہِ طرفہٕ تعصب گژھان۔ تۄہہِ سمجھ یِوان مسلہٕ؟ اور دوٚیِم گوٚو، یُس وۄنۍ کیٛاہ اتھ امہِ منہج نٮ۪بر آسہِ، سُہ چھُ آسان متعصب، سُہ چھُ ونان، نہ سا، بہٕ مانکھ نہٕ کِہیٖنۍ۔ ییٚمۍ ہسا ییٚتہِ یہِ منہج سلفٕچ دعوت دِژ، یہِ چھُ اوسمُت میٖر، بہٕ ہسا چھُس ڈار، بہٕ مانہٕ نہٕ أمۍ سُنٛد کِہیٖنۍ۔ چھُنہ کُنہِ ساتہٕ ییٚتہِ، بہٕ مانہٕ نہٕ أمۍ سُنٛد۔ یہِ اوسا مےٚ اوترٕ تام اوس مےٚ کیٛاہ زٔمیٖنہٕ لڑٲے یِمن سۭتۍ، وۄنۍ مانہ بہٕ أمۍ سُنٛدُے۔ وۄنۍ چھا مےٚ یِہوٚے مسجد ہُنٛد صدر چھُ یِہوٚے، بہٕ پرٕ أمِس پتہٕ کنہِ نٮ۪ماز، امام چھُ یِہوٚے، بہٕ پرٕ أمِس پتہٕ کنہِ نٮ۪ماز۔ گوٚو کُنہِ ساتہٕ چھُ أمِس کیٛاہ بنان؟ یہِ وجہ تہِ۔ گوٚو اتہِ ہیٚکہِ دۄیو طرفو، تعصب ہیٚکہِ دۄیو طرفو ٲسِتھ۔ یا تہٕ گژھِ سانہِ طرفہٕ کانٛہہ غلطی۔ أسۍ بنو نہٕ، أسۍ آسو ہُتہِ حقُک دعویٰ کران، لیکن ییٚمہِ ساتہٕ اَسہِ حق کُنہِ ساتہٕ واضح گژھِ، اَسہِ آسہِ پتہ کہِ یہِ نہ چھُنہٕ صحیح، بہٕ اوسمُت اَتٮ۪ن کران، اَتٮ۪ن اوس رجوع کرُن، لیکن یہِ کیٛاہ چھُ وَنان، نہ سا بہٕ ترٛاوٕ نہٕ پنٕنۍ راے، یہِ چھُ ہُمن باقین دوٗر راوان۔ اور کُنہِ ساتہٕ آسہِ تٔمۍ سٕنٛدِ طرفہٕ تعصب، سُہ آسہِ نہٕ پنُن سُہ آبا و اجدادن ہُنٛد طریٖقہٕ ترٛاونہٕ خٲطرٕ تیار، سُہ آسہِ وَنان تیٚلے مان ییٚلہِ مےٚ پننُے کانٛہہ گریُک وَنہِ، نیٚبرِم نہٕ سُہ مانہٕ نہٕ بہٕ کِہیٖنۍ تہِ۔ وۄنۍ چھُ ترٛیٚیِم وجہ بنان، ییٚمہِ سۭتۍ اکھ اِنسان منہج سلف نِش دوٗران چھُ یا اتھ منٛز دٲخل گژھان چھُنہٕ کِہیٖنۍ۔ یہِ توٚرا فِکرِ ترٛیٚیِم نۄقطہٕ؟ التعصب۔ اَسہِ چھِ پننِس پانس نظر دِنۍ۔ أسۍ گژھو نہٕ متعصب بنٕنۍ، أسۍ گژھو متعصب بنٕنۍ حقس خٲطرٕ۔ اَسہِ کٔرۍتن کیٛاہ، لۄکُٹ سے لۄکُٹ نفر ؤتھۍتن تھوٚد، سُہ ؤنۍتن اَسہِ، تۄہہِ حظ چھُو یِتھ پٲٹھۍ وَنان۔ غالباً تۄہہِ آسیو بوٗزمُتُے، امام مالک رحمۃ اللہ علیہ، تِم ٲسۍ وَنان کہِ مطلب تحیت المسجد چھےٚ، تِم ٲسۍ وَنان یہِ چھُنہٕ واجب کِہیٖنۍ تہِ۔ امام مالک رحمۃ اللہ علیہ ژاو مسجد منٛز، اَتہِ اوس لۄکُٹ لٔڑکہٕ اکھ، تٔمۍ بیٖٹھۍ پتھر۔ امام مالک رحمۃ اللہ علیہ، امام مالک چھُ اوسمُت، تیوٗتاہ ہیبت چھُ اوسمُت تٔمۍ سُنٛد، أمِس چھُ اوسمُت، اگر امام مالک کرِ ہے نا کتھ، کانٛہہ اوس نہٕ بہران وننَسٕے دوٚیمہِ لٹہِ، تۄہہِ کیٛاہ حظ ووٚنوٕ؟ تیوٗتاہ اوس تِہُنٛد ہیبت اور چھُنا یہِ آسان سُہ تعظیٖم ٲسۍ کران تٔمِس۔ تَتہِ اوس نہٕ کتھ بہران کرنس، أمۍ لۄکٕٹۍ بچن ووٚن، تُہۍ کیٛازِ حظ بیٖٹھِو یِتھَے پٲٹھۍ پتھر؟ زٕ رکعت حظ چھِ پرنہِ۔ امام مالک ووٚتھ تھوٚد، تٔمۍ پٔرۍ زٕ رکعت۔ ٹھیٖک چھا؟ پتہٕ پرُژھ تٔمِس شاگرد، تۄہہِ پٔرِو زٕ رکعت، تُہۍ چھِو وَنان مطلب یہِ چھُنہٕ واجب کینٛہہ۔ ووٚنُس، یہِ گوٚو، مطلب، اَتٮ۪ن أمۍ کوٚر سُنت اورٕ پیش۔ سُنت کِس تعظیٖمس منٛز مےٚ ووٚن، وٕنکیٚس چھَنہٕ اَتھ خلاف راے پَنٕنۍ دِنۍ کِہیٖنۍ۔ وۄنۍ یہِ گوٚژھ سون معاملہٕ آسُن۔ چاہے خبر کُس لۄکُٹ بچہٕ وۄتھِ، تۄہہِ حظ گٔیو یِتھ پٲٹھۍ غلطی، أمِس چھُ فوراً رجوع اَمہِ نِش کَرُن، ییٚلہِ سُہ صحیح آسہِ۔ قرآن و سُنت اور سلف صالحین ہٕنٛدِس فہمس مُطٲبِق آسہِ، أمِس چھُ فوراً رجوع تَتھ منٛز کَرُن۔ اگر نہٕ أسۍ کَرو کِہیٖنۍ، تیٚلہِ چھُ سٲنۍ کَتھو سۭتۍ چھِ أسۍ واریاہ وَنان، لیکن عملی طور پر چھِنہٕ أسۍ پَتہٕ ثٲبِت دِوان کٔرِتھ، اور اَمہِ سۭتۍ چھُ بیٛاکھ نفر دوٗر اَنان اَمہِ منہج نِش۔ سُہ چھُ وَنان، یِم ہا چھِ بٔلۍ وَنٲنی یوت، لیکن کَران چھِنہٕ کِہیٖنۍ تہِ۔ اور ژوٗرِم وجہ چھُ گژھان منہج سلف نِش کیٛازِ چھُ دوٗران نفر؟ سُہ گوٚو کہِ دعات السوء، بُرٕ دعات، بُرٕ عٲلِم یِم آسان چھِ، علماء سوء یِم آسان چھِ۔ اور یِم علماء سوء ہٮ۪کن دۄن قٕسمن ہٕنٛدۍ ٲسِتھ۔ اکھ آسہِ سُہ یُس نہٕ اتھ منہجس سۭتۍ، یعنی سیوٚدُے کتھا، اکثر اوقات کم آسان تِم یِم نہٕ اتھ منہجس سۭتۍ تعلق چھِ تھاوان کِہیٖنۍ تہِ۔ تِم چھِنہٕ کُنہِ تہِ کانٛہہ نسبت کران، تِم چھِ سیوٚد دو ٹوک الفاظ ونان، أسۍ نہ سا چھِو نہٕ اتھ سۭتۍ کِہیٖنۍ تہِ۔ تِم چھِ لُکن رُکاوان، یہِ ہا چھُ گُمرٲہی، یہِ ہسا چھُ فلٲنۍ چیٖز، یِم ہسا چھُ اولیاہن سۭتۍ گُستٲخی کران، یِم ہسا چھِ پیغمبر صٲبس سۭتۍ گُستٲخی کران صلی اللہ علیہ وسلم، نعوذ باللہ من ذالک۔ چھُنہ؟ یِم چیٖز، یِم ہسا چھِ رۄبس مُتعلق یِتھ پٲٹھۍ ونان، یِم ہسا چھِ فلٲنۍ چیٖز ونان، فِستٲنۍ چیٖز ونان، گوٚو یِم چھِ لُکن بنان ٹھوٚر اتھ منہج سلفس کُن یِنس۔ تِمن چھُ ٹاپِکٕے آسان یِہوٚے کہِ اوکُن گژھن نہٕ لُکھ گژھٕنۍ۔ گوٚو، یِم گٔے اَکہِ قٕسمٕکۍ لُکھ۔ یِمن نِش ہیٚکہِ اکھ اِنسان یُس وۄنۍ منہج سلفس پٮ۪ٹھ آسہِ آلریڈی، سُہ ہیٚکہِ بٔچِتھ۔ سُہ وَنہِ، نہ، ییٚلہِ یہِ سیوٚدُے کَتھا، بہٕ چھُس أتھۍ پٮ۪ٹھ، أسۍ نَے چھِنہٕ، مطلب، کانٛہہ چھُ وَنان، یِمن ہا چھِ فنڈٕز تَران، یِمن ہا چھِ رۄپیہِ لَچھ لَچھ تنخواہ۔ ٹھیٖک چھا؟ یُتھُے بہٕ تہِ آسہٕ نا یَتھ دعوتَس کُن، مطلب، 2005 منٛز۔ مطلب، 2004، 2005، بہٕ اوسُس پَران 2004 منٛز ٹُویلتھَس۔ بہٕ آسہٕ نا وۄنۍ، پَتہٕ ٲسۍ وۄنۍ تِمو گٔے زٕ ژور پانٛژھ ؤری، پَتہٕ ٲسۍ وَنان مےٚ تہِ۔ دَپان، تۄہہِ چھُو پونٛسہٕ تَران؟ ووٚنُس، ہے، مےٚ توٚر نہٕ وُنہِ۔ ووٚنُم، آز تام تہِ توٚر نہٕ پونٛسہٕ نیٚبرٕ پٮ۪ٹھ۔ تۄہہِ سَمجھ یِوان؟ یہِ چھُنہ پَتہ، ییٚلہِ أنٛدروٗن وٕچھ، پَتہٕ لَگہِ نہ پَتہ کِہیٖنۍ۔ چھُپٲیِتھ وۄنۍ، ییٚلہِ اَکھ گوٚو کہِ گۄڈٕ ٲسۍ أسۍ، مطلب، پَران اور باقٕے، وۄنۍ وَنہٕ ہن نہٕ سٲری راز اَسہِ۔ لیکِن وۄنۍ گٔے نا، وۄنۍ کوٗتاہ گوٚو تَنہٕ پٮ۪ٹھ تہِ؟ وۄنۍ گٔے نا 20 ؤری، مےٚ وٕچھ نہٕ مگر یہِ لٔج نہٕ وُنہِ پَتہ کِہیٖنۍ تہِ۔ اَتہِ سا چھِ پونٛسہٕ تَران، تَنخواہ وَنخواہ چھُنہٕ آسان اَتہِ کِہیٖنۍ تہِ۔ اس لیے غرض چھُ، چھِنہ یِم پھٔہلاوان، گوٚو اَتہِ اگر یُتھ کانٛہہ پھٔہلاوِ کانٛہہ، یا یہِ چھُ یِتھ پٲٹھۍ، یہِ چھُ یِتھ پٲٹھۍ، اَکھ اِنسان روزِ برابر، یہِ گژھِ نہٕ اَتھ پٲٹھۍ۔ دوٚیِم چھِ آسان کینٛہہ نفر تِم، یِم پَنُن نسبت أتھۍ منہجَس کُن کران چھِ۔ وۄنۍ أسۍ ہسا چھِ أتھۍ منہجَس سۭتۍ، لیکِن تِم چھِ پَتہٕ تہِ وَنان، یُس زہر آسان چھُ آسان اَتھ منہجَس خلاف۔ أمۍ سُنٛد چھُ زیادٕ خطرٕ۔ مثال کے طور پر، اَتھ چھِ بٔڑ مثال، ناو چھُنہٕ اصلی آسان ہیوٚن کینٛہہ، لیکن سُہ چھُ مشہوٗرٕے وۄنۍ، انجینئر محمد علی مرزا۔ لُکو کیٛازِ کھیوٚو زیادٕ، اہل حدیثو کیٛازِ کھیوٚو تٔمۍ سٕنٛدِ ذٔریعہٕ دھوکہٕ؟ وجہ کیٛاہ چھُ؟ سُہ اوس وَنان قرآن و سُنت۔ زبیر علی زئی رحمہ اللہ، تٔمۍ سُنٛد ناو ہٮ۪وان، فلٲنۍ سُنٛد ناو، شیخ البانی صٲبن ہسا ووٚن یِتھ پٲٹھۍ۔ آو سمجھ؟ سٲری کیٛاہ ووٚن؟ ہے، یہِ چھُ قرآن و سُنت چھُ وَنان۔ لیکن پتہٕ یُتھُے تٔمِس باسیو، مےٚ کٔر وۄنۍ اکھ واریاہ گرفت حٲصِل لُکن پٮ۪ٹھ، تٔمۍ لوگ پتہٕ اصلی زہر پھٔہلاوُن۔ تٔمۍ لوگ پتہٕ صحابن متعلق بُرٕ وَنُن، تٔمۍ لوگ پتہٕ علماہن متعلق بُرٕ وَنُن۔ تٔمۍ ووٚن، بہٕ نہ سا چھُس نہٕ علماء مانان کِہیٖنۍ، بہٕ ہسا چھُس علمی کِتابی۔ لُکن ما ٲس گۄڈٕنٮ۪تھ پتہ کِہیٖنۍ، گوٚو یہِ کیٛاہ چھُ؟ أمۍ کٔر نسبت اور کینٛہن گوٚو تیوٗتاہ محبت تٔمِس سۭتۍ، تٔمِس چھِنہٕ، یعنی تٔمِس سٕنٛز مخالفت چھِنہٕ تِم یژھان بوزٕنۍ۔ تِم چھِنہٕ تٔمِس وَنان پیغمبر چھِس نہٕ وَنان کینٛہہ، لیکن درجہٕ چھُس لگ بگ تیُتھُے دیُتمُت۔ چھُنہ برابر تی؟ اگر تُہۍ ؤنِو، تٔمِس تہِ وَنو یہِ۔ گوٚو وجہ کیٛاہ چھُ؟ یعنی کانٛہہ، اکھ گٔے ہُم سیوٚدُے، یِم نٮ۪بر چھِ، یِم نہٕ کانٛہہ نسبت چھِ کران۔ دوٚیِم گوٚو، یہِ چھُ نسبت کران أتھۍ سۭتۍ، لیکن وَنان چھُ پتہٕ یہِ تہِ اَتھ منہج سلفی کِس ناوَس پٮ۪ٹھ، یُس بالکل سلفن ہٕنٛدِس طریٖقہ کارسٕے خلاف آسان چھُ۔ تۄہہِ سمجھ مےٚ؟ یہِ آسہِ ہورٕ منہج سلفس پٮ۪ٹھ اور یہِ آسہِ ہورٕ کَتھ، یہِ آسہِ بدل کانٛہہ منہج، یِہوٚے مثال کے طور پر انکار حدیثُک منہج، عقل پرستی ہُنٛد منہج پھٔہلاوان۔ ہورٕ آسہِ وَنان، بہٕ کُہُنٛد وَتھ چھُس اختیار کران؟ سلفن ہٕنٛز۔ گوٚو، یہِ چھُ بیٛاکھ وجہ گژھان کہِ لُکھ کیٛازِ چھِ اَمہِ نِش، منہج سلفہٕ نِش دوٗر۔ کٔژِم وجہ اوس یہِ؟ ژوٗرِم وجہ اوس یہِ۔ ٹھیٖک چھا؟ یا کُنہِ ساتہٕ چھُ گژھان بیٛاکھ تہِ، کانٛہہ، کیٛاہ کیٛاہ ووٚن مےٚ اَتہِ؟ ژوٗرِم وجہ ووٚن مےٚ تۄہہِ، دعا تو سوٗ، بُرٕ دعات یِم آسان چھِ۔ اَکھ ووٚن مےٚ، اَکھ آسان کَم ہی، یِم نہٕ اَتھ منہجس سۭتۍ تعلق تھاوان۔ دوٚیِم ووٚن اَسہِ، یِم پَنٕنۍ نسبت چھِ أتھۍ کُن کران، لیکن پَتہٕ چھِ تِم وَنان تہِ ڈیلِبریٹلی، یہِ بالکل اَتھ مُخالف آسان چھُ۔ ترٛیٚیِم ہیٚکہِ کانٛہہ ٲسِتھ سُہ یُس نادان آسہِ، سُہ آسہِ نسبت کران أتھۍ منہجس کُن، اور سُہ آسہِ نہٕ ڈیلِبریٹلی کانٛہہ لُکن غلط کانٛہہ چیٖز وَنان، لیکن تٔمِس سُہ آسہِ بے خبر، تٔمِس آسہِ پتہ یی چھُ منہج سلف، سُہ آسہِ لُکن تی وَنان، سُہ آسہِ نہٕ مگر منہج سلف کِہیٖنۍ۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ أکِس اِنسانَس، تَوَے چھُ، اِنشاءاللہ پَتہٕ أسۍ وٕچھو، راسخ علماء یِم آسَن، تِمَن نِش چھُ أکِس اِنسانَس یہِ سلفَن ہُنٛد منہج ہیٚچھُن۔ گوٚو یہِ کٔژِم اوس؟ یہِ اوس ژوٗرِم۔ پوٗنٛژِم وجہ چھُ گژھان اَمہِ منہج سلفہٕ نِش کیٛازِ چھُ دوٗران؟ سُہ گوٚو التصرف السوء من بعض المنتسبین الیہ۔ کہِ بعض یِم اَتھ کُن، اَکھ گٔے ہُم، یعنی علماء ہٕنٛز لیولہِ ہٕنٛدۍ آسان، دُعاتن ہٕنٛدِ لیولہِ ہٕنٛدۍ آسان، دوٚیِم گٔے یِم عام لُکھ اَتھ کُن نسبت کران چھِ، یا یِم ذِمہٕ دٲری ہٕنٛز لیولہِ پٮ۪ٹھ کینٛہہ لُکھ آسان چھِ، اَتھ کُن نسبت کران چھِ، تِم چھِ، تِہُنٛد طریٖقہ کار چھُنہٕ صحیح آسان کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ التصرف السوء، یعنی مِس ایپلیکیشن۔ منہج چھُ تِمن سورُے آسان پتہ، لیکن ایپلاے چھِنہٕ تِم صحیح پٲٹھۍ کران کِہیٖنۍ تہِ۔ ٹھیٖک چھُ؟ منہج سلف ہسا چھُ، اسماء و صفات ہسا چھِ مانٕنۍ، توحیٖد اور سُنتس پٮ۪ٹھ چھِ عمل کرٕنۍ، بدعت نسا چھِنہٕ کرٕنۍ، لیکن طریٖقہ کار چھِنہٕ تِم صحیح تھاوان کِہیٖنۍ تہِ۔ تِہُنٛد طریٖقہ کار چھُ آسان، اگر کٲنٛسہِ خطا گوٚو، تِم چھِ کران فوراً تٔمِس أتھی زٔٹ ژھٕنان کٔرِتھ کمنٹن منٛز، "اے جٲہِلا، او فلٲنۍ، ژےٚ کیٛاہ کوٚرمُت چھُ؟ ژٕ ہسا چھُکھ ہُتھ پٲٹھۍ، ژٕ چھُکھ ہُتھ پٲٹھۍ۔" ٹھیٖک چھا؟ اور تِتھے پٲٹھۍ بیٚیہِ کیٛاہ چھِ آسان تِم؟ صرف، مطلب، تِمن چھِ آسان لُکن کیٛاہ کَڑنہِ؟ اگر تِم کٲنٛسہِ رد تہِ کران، تِم کیٛاہ چھِ کران؟ تِم چھِ رٮ۪ژھٕ تٔمِس کَڑان تَتھ ردس منٛز، بُرٕ وَنان، بُرٕ القابو سۭتۍ گُزراوان، یعنی، یا ذِکر کران۔ چھِنہ آن لاین ڈِبیٹ چھِنہ، لیٚکھٕ چھِ ژاران۔ مطلب، اگر کُنہِ ساتہٕ آسہِ زَن میون ویٖڈیو آسہِ بۄنہٕ کَنہِ، یُس وۄنۍ مُخالف آسہِ کانٛہہ، مُمکِن چھُ سُہ ژارِ کُنہِ ساتہٕ لیٚکھِ تہِ۔ اللہ تعالیٰ بچٲوِن، کُنہِ ساتہٕ چھُ کانٛہہ لعنتُک لفظ تہِ لیکھان۔ چھُنہ لیکھان؟ کانٛہہ چھُ ریشَس مُتعلِق وَنان، ہے، یہِ چھُ یہوٗدَن ہُنٛد ریش۔ مثال، أسۍ ما کَرو تیُتھ؟ اگر کانٛہہ اورٕ وَنہِ اَسہِ بُرٕ کانٛہہ چیٖز، یورٕ ما وَنہِ أمِس پَتہٕ ماجہِ لیٚکھ ژارٮ۪س؟ آ سَمجھ؟ چھُنہ کانٛہہ کَران؟ أڑۍ چھِنہ یورٕ بَران، ایف وٲڈٕز کَران استعمال اور باقٕے۔ کٲشِرۍ حظ تہٕ تۄہہِ کٲشِرۍ چھِو، انگریٖزی لفظ حظ چھِ ہٮ۪کان۔ ہا، یہِ کیٛاہ چھُ؟ یہِ چھُ شیطان یِمن کرناوان۔ اگر خاموشی کر، اتہِ نہٕ کیٛاہ، سُہ گوٚژھ سیوٚد دیُن جواب، حدیث حض چھُ یِتھ پٲٹھۍ یا یِتھ پٲٹھۍ چھُ، اگر ژےٚ نِش چھےٚ کانٛہہ دٔلیٖل، نتہٕ کتہِ چھُ ژےٚ یہِ چیٖز کرُن؟ تۄہہِ سمجھ یِوان، یہِ کیٛاہ چھُ گژھان؟ امہِ سۭتۍ کیٛاہ گژھان چھُ؟ یُتھُے کانٛہہ دوٗرِ کانٛہہ نفر چھُ وٕچھان، وَنان چھِ، اچھا، یِم گٔے منہاج سلفس پٮ۪ٹھ پکھر، وۄنۍ یِم چھِ لیٚکھ ژاران، یِم چھِ یِتھ پٲٹھۍ چیٖز کران۔ چھُنہ کُنہِ ساتہٕ گژھان یِتھ پٲٹھۍ؟ گوٚو تَمہِ لحاظ سُہ کیٛاہ گژھِ؟ سُہ گژھِ دوٗر کِنہٕ نزدیٖک؟ سُہ گژھِ دوٗر۔ أسۍ چھِ وٕچھان، یعنی یَتھ مخلوٗقَس منٛز چھُ تِہُنٛد کیٛاہ؟ ساروی کھۄتہٕ بہتریٖن اخلاقَن منٛز۔ یِمَن اللہ تعالیٰ ہَن فرموو، "إنك لعلى خلق عظيم"۔ تِم کَم چھِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبَن فرموو، "ولو كنت فظا غليظ القلب لانفضوا من حولك"۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر تُہۍ سخت کلام کرن وٲلۍ ٲسِو اور سخت دِل مُبارک تھاوَن وٲلۍ ٲسِو، یِم ژَلہن تیٚلہِ تۄہہِ نِش۔ کٔمِس نِش ژَلہن؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ہیوٗ عقلِ کامل تھاوَن وول چھُنہٕ مخلوٗقس منٛز۔ تِمن ہی کیٛاہ، یعنی تمام نُقصو نِش ٲسۍ مخلوٗق منٛز اللہ تعالیٰ ہن تِم پاک بنٲومٕتۍ۔ وۄنۍ اگر تِمن وَنان، اگر تُہۍ حض سخت کلام ٲسِو کران، دِلہِ مُبارک سخت آسہِ ہے، یِم روزہن نہٕ تۄہہِ نِش تہِ۔ وۄنۍ کتہِ وَنو أسۍ کہِ ہے، بہٕ وَنہٕ، مےٚ چھُ علم زبردست اور بہٕ چھُس ایویڈنسز زبردست دِوان، بہٕ چھُس رِفیوٗٹ کران بڑٕ اصل پٲٹھۍ، پتہٕ کرٕ بہٕ سخت کلام تہٕ لُکھ روزن مےٚ نِش۔ کِہیٖنۍ روزن۔ ییٚلہِ رسول اللہ علیہ الصلوۃ والسلامن آو یہِ چیٖز فرماونہٕ تہٕ أسۍ کم چھِ؟ أسۍ چھِنہٕ مُجرٲہی کُنہِ منٛز۔ أسۍ چھِ غرض۔ تۄہہِ سمجھ یِوان؟ گوٚو، اس لیے یہِ چھُ بیٛاکھ وجہ گژھان کہِ اَسہِ چھِ منہج پتہ، ٹھیٖک، اسماء و صفات چھِ صحیح پٲٹھۍ مانٕنۍ، توحیٖدس پٮ۪ٹھ چھِ عمل کرٕنۍ، بدعت چھِنہٕ کرٕنۍ کِہیٖنۍ، سُنتس پٮ۪ٹھ چھِ عمل کرٕنۍ، اخلاق، ٹھیٖک چھا؟ اصل اخلاق گژھن آسٕنۍ، مطلب، سوٗد چھُنہٕ کھیوٚن کِہیٖنۍ، سٲری چیٖز چھِ پتہ۔ لیکن پتہٕ یُتھُے اَسہِ ایپلاے آسہِ کرُن، أسۍ چھِنہٕ ٹھیٖک پٲٹھۍ ایپلاے کران۔ اَسہِ ووٚنو نہ، کھۄرس سۭتۍ چھُ کھۄر تھاوُن، وۄنۍ زن آو کانٛہہ نفر، یہِ چھُنہٕ مانان وٕنکیٚس کِہیٖنۍ، أسۍ چھِ أمِس زٔٹ ژھٕنان کٔرِتھ، ہے، یہِ چھُکھ ژٕ کران، یورٕ ییٖزِ نہٕ دُبارٕ مسجد کِہیٖنۍ تہِ۔ یا کٲنٛسہِ نفرن ژوٗر مسجد منٛز کانٛہہ بچہِ، یہِ چھُ اتہِ، أمۍ تُل شور اتہِ، سلام چھُنہ پھِران، سٲری چھِ أمِس روب کران، ہا، یورٕ أنۍزیو نہٕ دُبارٕ یہِ کِہیٖنۍ تہِ۔ تِم چھِنہٕ مٲلۍ پوٚتُر پتہٕ یِوان زٕہٕنۍ۔ تۄہہِ سمجھ یِوان؟ تِم کیٛازِ؟ یعنی اصلس منٛز گوٚژھ نہٕ منہج، گوٚژھ نہٕ جج یُن کرنہٕ لُکو سۭتۍ، لیکن گژھان چھُ یی۔ عام نفر کیٛاہ چھُ کران؟ وٕچھان چھُ کہِ ژٕ ما وٕچھِ چٲنۍ چھٲے کِتابہِ منٛز کیٛاہ چھُ لیکھِتھ؟ سُہ کیٛاہ وٕچھِ؟ سُہ وٕچھِ پریکٹِکلی کیٛاہ کران چھُکھ۔ گوٚو، یہِ چھُ بیٛاکھ وجہ گژھان کہِ یہِ یِم اَمِکۍ یِم آسان چھِ منہج سلفس پٮ۪ٹھ پکن وٲلۍ عام لُکھ، تِم چھِ کُنہِ ساتہٕ یہِ غلط پٲٹھۍ یہِ ایپلاے کران۔ تِم چھِ اتھ منٛز بُرٕ پٲٹھۍ یہِ، تِہُنٛد طریٖقہ کار چھُنہٕ صحیح آسان کِہیٖنۍ تہِ۔ گوٚو، اَمہِ وجہ سۭتۍ تہِ چھِ لُکھ اَمہِ منہج سلفہٕ نِش دوٗر گژھان۔ گوٚو، پوٗنٛژِم وجہ۔ شیٚیِم گوٚو، سُہ گوٚو اهمال التزكية والتربية۔ سُہ گوٚو کہِ، یعنی، یَتھ أسۍ وَنان چھِ سپرچُوَل کلٹیویشن، یعنی تزکیہ اور تربیہ ہُک خیال چھُنہٕ یِوان تھاونہٕ۔ ٹھیٖک چھا؟ یِوان چھُکھ تھاونہٕ، ییٚلہِ کہِ کُنہِ ساتہٕ گژھِ، کُنہِ جایہِ گژھِ کانٛہہ کٔمی۔ مطلب، کانٛہہ نفر آو، یہِ آو منہج سلفس کُن۔ وۄنۍ چھُنہ أمِس کرُن کیٛاہ؟ أمِس چھُنہٕ وۄنۍ روزُن ظٲہِرسٕے یوت سۭتۍ کِہیٖنۍ۔ وۄنۍ منہج سلفس گوٚو ڈِبیٹس کرٕنۍ، باطلس رد کرُن، سُہ چھُ منہج سلفُک حصہٕ۔ آو سمجھ؟ باطل یِم آسن، بدعت یِم آسن، تتھ رد کرُن، سُہ کیٛاہ چھُ؟ یہِ چھُ علماہو کوٚرمُت۔ مثال کے طور پر، أسۍ چھِنہ علماہو چھِنہ لیٚچھمٕژ کِتاب۔ بہٕ اوسُس، مےٚ اَنے اکھ یہِ کِتاب سۭتۍ، یہِ اوس تٔتھی پٮ۪ٹھ کَنی تہٕ تَوَے أنۍ مےٚ۔ وٕچھِو، یہِ چھِ کِتاب، اَتھ چھُ ناو المناظرات العقدية لشيخ الإسلام ابن تيمية۔ شیخ الاسلام صٲبٕنۍ مناظرات، یعنی ڈِبیٹس، چاہے حقیٖقی گٔیا تِم ڈِبیٹس یا کِتابن منٛز کران شیخ الاسلام صٲب، یہِ فلٲنۍ ہسا ووٚن یِتھ پٲٹھۍ، مےٚ ووٚنُس پتہٕ یِتھ پٲٹھۍ اور باقٕے۔ اَتھ منٛز چھِ یہِ کیٛاہ چھِ؟ یہِ چھِ دراسہ، یعنی یہِ چھِ اکھ ریسرچ۔ گوٚو، یہِ چھُ مناظرٕ، یَتھ منٛز چھُ لیکھِتھ، بیٚیہِ چھُنہٕ سورُے سورُے لیکھِتھ، اَتھ منٛز چھُ اِشارٕ کٔرِتھ، فلٲنۍ جایہِ ہسا گوٚو یِتھ پٲٹھۍ، فلٲنۍ جایہِ ہسا چھُ کوٚرمُت شیخ الاسلام صٲبُن یِتھ پٲٹھۍ ذِکِر۔ گوٚو، ڈِبیٹس چھِ منہج سلفُک حصہٕ، یا باقین رِفیوٗٹ کرُن باطل افکارن۔ لیکن یِتُے یوت چھُنہٕ، ییٚلہِ کانٛہہ منہج سلفس کُن آو، أمِس چھِ اَمہِ پتہٕ سپرچُوَل کلٹیویشن تہِ کرٕنۍ۔ أمِس چھِ کرٕنۍ، یعنی سُہ تزکیہ، أمۍ سٕنٛدِس نفسس گوٚژھ تزکیہ گژھُن، أمِس گوٚژھ ایمان کیٛاہ گژھُن؟ راسخ دِلس منٛز۔ أمِس گوٚژھ ایمان راسخ گژھُن۔ گۄڈٕ چھُنہ، مطلب، اکھ انسان چھُ کُنہِ ساتہٕ منہج سلفس کُن یی، یا ییٚلہِ أسۍ وٕچھو نا ابتدٲیی، ییٚمہِ ساتہٕ أسۍ وٕچھو اسلامس منٛز، حمزہ رضی اللہ عنہ سُنٛد مُتعلق کیٛاہ چھُ آمُت سیرتس منٛز؟ سیرتس مُتعلق چھُ تھاوُن یاد، سیرتس منٛز چھِ کینٛہہ واقعات تِم آسان، تِمن پٮ۪ٹھ چھُنہٕ یِوان احادیثن ہُنٛد روٗلز ایپلاے کرنہٕ، سوائے گژھن تِم شریعتس مُخالف آسٕنۍ۔ سیرتس منٛز ٲسۍ علماء کرام کیٛاہ ترٛاوان؟ نرمی۔ یہِ تہِ چھُ منہج سلف۔ سیرت یُتھُے پرناوو، تتھ منٛز چھُنہٕ تیوٗتاہ سختی کرٕنۍ، سوائے اگر کانٛہہ تیُتھ مسلہٕ آسہِ یُس عقیٖدس سۭتۍ ٹچ آسہِ کران۔ أمِس تہِ کرو نہٕ کانٛہہ عقیٖد چیٖز ثٲبِت کِہیٖنۍ۔ حمزہ رضی اللہ عنہس مُتعلق چھُنہ تۄہہِ بوٗزمُت؟ حمزہ رضی اللہ عنہ یُتھُے پکان اوس اورٕ، سُہ اوس نا کٲفِر۔ تہٕ تٔمِس ووٚن غالباً اکھ زٔنۍ سمکھے تٔمِس، ووٚنُس، ہے، ژےٚ چھے پتہ، ابو جہلن کیٛاہ کوٚر محمد صلی اللہ علیہ وسلم؟ ہے، تٔمۍ ووٚن بُرٕ الفاظ، زبردست تیز الفاظ۔ تہٕ حمزہ رضی اللہ عنہ گوٚو زبردست شرارت، سُہ گوٚو، ابو جہل اوس بِہِتھ مسجدِ حرامس منٛز۔ حمزہ رضی اللہ عنہ گوٚو، یہِ اوس اَمہِ ساتہٕ کٲفِر، أمِس ٲس تیٖر کمان سۭتۍ، أمۍ تُل دَب تہٕ لگووُن أمِس کلس، تٔمِس چھُ خوٗن وسان۔ پتہٕ ٲسۍ نا تٔمِس أنٛدۍ أنٛدۍ ہُم سۭتۍ، تِم وسے أمِس واپس لاینہِ، تِمو ووٚنُکھ، أمِس مہٕ کٔرِو، مےٚ چھِ پتہ أمۍ کیٛازِ کوٚر یہِ۔ ووٚنُس، ژےٚ چھُے ووٚنمُت میٲنِس باب تھٔرس یِتھ پٲٹھۍ؟ دوٚپُس، نیر أزکہِ پٮ۪ٹھ چھُسے بہٕ تہِ تٔمۍ سٕنٛدسٕے دیٖنس پٮ۪ٹھ۔ گوٚو یہِ کِتھ کٔنۍ بنیو؟ یہِ ما گوٚو ہُہ انٹلیکچُولی گوٚو یہِ گۄڈٕ کنوِنس تہٕ پتہٕ بنیو؟ یہِ بنیو کتھ منٛز؟ جذباتن منٛز۔ لیکن پتہٕ کیٛاہ گوٚو امہِ پتہٕ؟ امہِ پتہٕ بنیو یہِ اسد اللہ، بیٚیہِ الاسد الرسول صلی اللہ علیہ وسلم۔ پتہٕ گوٚو أمِس ایمان تمہِ پتہٕ راسِخ، لیکن کُنہِ ساتہٕ چھُ وجہ گژھان بدل۔ کُنہِ ساتہٕ چھُ کانٛہہ نفر، مےٚ ووٚن واریاہو نفرو ووٚنُکھ، أسۍ ٲسۍ گژھان، یہِ عبدالحمید شاہ صٲب چھُنہ کۄپواریُک، یُس تَتیُک ضلعہٕ صدر چھُ، سُہ اوس نہ وَنان پَنٕنۍ سٹوری۔ ووٚن بہٕ تہِ اوسُس یِوان، تٔمِس تہِ گوٚو وجہ، مطلب، کُنہِ ساتہٕ چھُ أمِس دوست یِوان، وَلہٕ یا، ییٚتہِ چھُ سُلے نٮ۪ماز، ایٚگزام چھُ تہٕ وَلہٕ فلٲنۍ جایہِ گژھو نٮ۪ماز پَرنہِ۔ یہِ چھُ یِوان، اَتہِ چھُ یہِ بوزان، أمِس چھُ آسان بوٗزمُت تَنہٕ پٮ۪ٹھ، یہِ ما چھِ اَتہِ سورُے غلطی غلطی وَنان، ییٚتہِ بوزان چھُ یہِ دروٗد تہِ، ییٚلہِ ییٚتہِ بوزان چھُ یہِ حدیث تہِ، ییٚلہِ ییٚتہِ بوزان چھُ باقٕے باقٕے چیٖز تہِ، رٕتۍ رٕتۍ چیٖز، أمِس چھِ سٲری کنفیوٗجن کیٛاہ گژھان؟ دوٗر۔ پَتہٕ چھُ یہِ وارٕ وارٕ، اَتہِ چھُنہٕ أمِس یِوان، یہِ چھُ وَنان، ہے، یہِ چھِ زبردست دلایلو مُطٲبِق کَتھ کَران۔ اَتہِ چھُ مولوی صٲب کانٛہہ چیٖز وَنان، اَتہِ چھُ کانٛہہ نفر گژھان کھڑا، ہے، تۄہہِ حظ ووٚنوُ ییٚتٮ۪ن یہِ، اَتھ کیٛاہ حظ ریفرنس چھُ؟ یہِ چھُ وَنان، ہے، سانٮ۪ن مسجدن منٛز حظ چھُنہٕ یہِ چیٖز دِوان کرنہٕ کِہیٖنۍ تہِ۔ پَتہٕ چھُ یہِ اَمہِ پَتہٕ کیٛاہ یِوان؟ گوٚو، یہِ آو نا وۄنۍ جذباتَن منٛز، ہے، وۄنۍ چھُ مےٚ اوٗرۍ گژھُن نٮ۪ماز پَرنہٕ خٲطرٕ۔ پَتہٕ چھُ یہِ کیٛاہ کَرُن؟ یہِ چھُنہٕ تھاوُن أتھۍ سۭتۍ کینٛہہ، بلکہِ یہِ چھُ پَتہٕ کیٛاہ؟ سپرچُوَل کلٹِویشن، أمِس چھِ پَتہٕ تربیت کَرٕنۍ، أمِس چھُ ایمان راسِخ کَرُن، تاکہِ پَگاہ گوٚژھ نہٕ یُتھُے أمِس یِم جذبات ٹھنٛڈٕ گژھن، یہِ گوٚژھ نہٕ واپَس نیرُن کینٛہہ۔ تۄہہِ سمجھ یِوان؟ گوٚو، کُنہِ ساتہٕ چھُ یہِ چیٖز گژھان، أمِس چھِ روزان کٔمی۔ أسۍ چھِنہٕ تربیت کران کِہیٖنۍ۔ أسۍ چھِ، مطلب، مثال کے طور پر یہِ پروگرام چھُنہ گژھان، تُہۍ چھِو ییٚتہِ آسہِ گژھان درس و تدریس، تِم چھِ کرٕنۍ درس پانہٕ پننہِ لیولہِ پٮ۪ٹھ، پانہٕ سَمُن ہفتس منٛز اَکہِ لٹہِ، رٮ۪تس منٛز اَکہِ لٹہِ، رٮ۪تس منٛز دۄیہِ لٹہِ۔ تِتھ پٲٹھۍ چھِ کیٛاہ روزان پانہٕ ؤنۍ تعلق؟ یِتھ پٲٹھۍ صحابہ ٲسۍ اکھ أکِس وَنان، وَنان ٲسۍ، "اجلس بنا نؤمن ساعة"۔ ؤلِو حظ، اِکوَٹَے حظ بیٚہمو، أسۍ اَنو تانۍ ایمان، یعنی ایمانس منٛز کرو تجدیٖد۔ گوٚو، صحابہ ٲسۍ بیٚہوان، وَنان، "تانۍ اَنو پیٖنٛتِس کھنٛڈس ایمان۔" چھُنہ کُنہِ ساتہٕ ییٚلہِ سَمان سَمکھان چھِ شامَس یا ہفتَس منٛز اَکہِ لَٹہِ، اَتہِ کیٛاہ چھُ گژھان؟ ایمانَس منٛز چھِ بیٚیہِ تازگی یِوان۔ گوٚو، غرض چھُ، یہِ چھُ بیٛاکھ وجہ گژھان، تربیت چھَنہٕ یِوان کرنہٕ نفسَس کِہیٖنۍ تہِ۔ حالانکہ رۄبَن کیٛاہ فرموو؟ "قد افلح من زکاہا"، پاک چھُ سُہ، یعنی سُہ گوٚو کامیاب، ییٚمۍ ہسا پَنُن نفس پاک کوٚر۔ "وقد خاب من دساہا"، اور سُہ گوٚو تباہ، سُہ گوٚو خسارس منٛز، ییٚمۍ ہسا یہِ نفس کیٛاہ دسو، ییٚمۍ نہٕ یہِ پاک کوٚر، ییٚمۍ یہِ شہواتن منٛز ووت۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، "ان فی الجسد مضغہ، اذا صلحت صلح الجسد کلہ"۔ جسمس منٛز چھُ ماز ٹُکرٕ، ییٚلہِ یہِ صحیح آسہِ، سورُے جسم چھُ صحیح، ییٚلہِ یہِ خراب گژھِ، سورُے جسم چھُ خراب۔ سُہ کیٛاہ چھُ؟ دِل۔ گوٚو دِلس چھُنہ دھیان دیُن۔ حالانکہ منہج سلفس منٛز چھُ یہِ تہِ یِوان، أسۍ چھِ ظاہرس تہِ دِوان دھیان اور بیٚیہِ کتھ تہِ، دِلس تہِ۔ لیکن کُنہِ ساتہٕ چھِ لاپروٲہی گژھان، أسۍ چھِنہٕ دِلس دِوان دھیان کِہیٖنۍ تہِ۔ تہٕ یہِ چھُ آسان کیٛاہ، ہورٕ ڈِبیٹس کران زبردست۔ اللہ تعالیٰ ہسا چھُ رٲژ ہٕنٛدِس ٲخری پہرس منٛز آسمانِ دُنیاہس منٛز وسان، پتہٕ چھُنہٕ یہِ مگر تَمہِ ساتہٕ وۄتھان، یہِ چھُنہٕ فجر تہِ پران کِہیٖنۍ۔ یہِ چھُ آسان ڈِبیٹ کالہٕ کوٚرمُت أمۍ 4 تانۍ، 1 بجہِ تانۍ۔ ہے، آز ہسا توٚر مےٚ فِکرِ یِمن توٚر مےٚ منہج سلف فِکرِ۔ صُبحٲے چھُ کیٛاہ کران یہِ؟ صُبحٲے چھُنہٕ یہِ تَتھ وقتس منٛز وۄتھان کِہیٖنۍ۔ یہِ کیٛاہ گوٚو؟ اس لیے منہج سلف یِتھ پٲٹھۍ تِہِنٛدۍ عقائد چھِ، تِہِنٛدۍ عبادات چھِ، یِتھ پٲٹھۍ عقائد، تِتھے پٲٹھۍ کیٛاہ چھِ عبادات تہِ کران، اخلاق تہِ گژھن سٲنۍ آسٕنۍ تِتھے پٲٹھۍ۔ راتھ اوس نا مےٚ تھوٚومُت أمۍ سُنٛد نا، شیخ ابو ابراہیم، تٔمۍ سُنٛد، سُہ اوس وَنان کہِ، یعنی سانٮ۪ن سلفن متعلق اوس وَنان، سُہ اوس وَنان عمر بن عبدالعزیز رحمہ اللہس متعلق، وَنان اوس کہِ عمر بن عبدالعزیز صٲب گوٚو اَکہِ دۄہ راتھ کیُتھ ووٚتھ، سُہ اوس وَدان بَڑِ بَڑِ، تٔمِس گٔے گَرِکۍ تہِ کھڑا۔ تِمو ووٚنُس، "تُہۍ کیٛازِ وَدان؟" تِمو یُتھ وُچھ یہِ وَدان، تِمو تہِ لوگ وَدُن، ووٚنُس، "ہے، تُہۍ کیٛازِ وَدان؟" ووٚنُس، "مےٚ وُچھ رٲژ کیُتھ واریاہ زیادٕ اَنہِ گٔٹ، مےٚ پیٚیہِ قبرِ ہُنٛد اَنہِ گوٚٹ یاد۔ بہٕ کیٛاہ کَرٕ قبرِ ہِنٛدِس اَنہِ گٔٹِس منٛز؟" یِم چھِنہ سٲنۍ سلف؟ ییٚلہِ سٲنۍ سلف ٲسۍ وُچھان، شیٖن وُچھان نا، تِم ٲسۍ وَنان، "اَمہِ سۭتۍ چھُ اَسہِ کفنہٕ پٮ۪وان یاد۔" أسۍ چھِ وَنان، "شیٖنہٕ سۭتۍ کیٛاہ چھُ پٮ۪وان؟ أسۍ تُلو سیلفی۔" یہِ اوس وَنان سُے، پوٚتُس وَنان اوس کہِ ییٚمِس دِل آسہِ نا صاف، اگر سُہ معموٗلی کانٛہہ چیٖز چھُنہ وُچھان، تٔمِس چھِ تَتھ منٛز عبرت مِلان۔ لیکن ییٚمِس دِل سخت آسہِ گوٚمُت، دِل گنٛدٕ آسہِ گوٚمُت، تٔمِس چھُ برونٛٹھ کَنہِ لاش تہِ آسان، لیکن تٔمِس چھُنہٕ کانٛہہ چیٖز گژھان۔ یہِ چھُنہ آز مقبرس منٛز چھِ، یہِ چھِ أسۍ وٕچھان سیوٚد، مقبرس منٛز چھِ آسان میتَس کیٛاہ کران؟ دفناوان۔ أسۍ چھِ آسان ہورٕ موبایلَس پٮ۪ٹھ کیٛاہ، یا تہٕ آسہِ أمۍ سٕے ریٖل تُلان، نَتہٕ آسہِ تِم تِم کَتھٕ کران اور اَسان مقبرسٕے پٮ۪ٹھ۔ ییٚتٮ۪ن رسول اللہ علیہ الصلوۃ والسلام فرموون، مےٚ اوسمو تۄہہِ قبرِ ہٕنٛز زیارت نِش منع کوٚرمُت، وۄنۍ کٔرِو، کیٛازِ اَمہِ سۭتۍ چھُ موت یاد پٮ۪وان۔ اَسہِ چھُنہٕ وۄنۍ قبرستانَس منٛز گٔژھِتھ تہِ موت یاد پٮ۪وان، اَسہِ چھُ اَتہِ تہِ دُنیاہٕے یاد آسان۔ حالانکہ رسول اللہ علیہ الصلوۃ والسلام ییٚلہِ اَکہِ ساتہٕ قبرِ پٮ۪ٹھ ٲسۍ تشریٖف تھٲوِتھ، تِمن کیٛاہ کوٚر؟ تِمن ووٚتھ چشمن مبارکن منٛز تیوٗتاہ اوٚش، زٔمیٖن گوٚو اَتٮ۪ن اوٚدُر۔ پتہٕ فرمووُکھ صحابن، اے میٛانیو بایو، یَتھ دۄہس خٲطرٕ کٔرِو تیٲری۔ یا عثمان ابن عفان رضی اللہ عنہ، تِمن کوٗتاہ اوٚش اوس، تِم کوٗتاہ ودان ٲسۍ ییٚمہِ ساتہٕ تِم قبرِ منٛز پٮ۪ٹھ کٲنٛسہِ دفناوان۔ یہِ چھُنہ منہج سلف، یہِ چھُنہ سلفن ہُنٛد طریٖقہ کار۔ اس لیے یہِ گوٚژھ گژھُن۔ یہِ گوٚژھ نہٕ بنُن ہُہ خۄشِک منہجا کینٛہہ۔ یہِ چھُ تیٚلہِ اوٚڑُے، یہِ چھُ تیٚلہِ نٮ۪صفٕے۔ کیٛازِ سلف کیٛاہ ٲسۍ؟ سلفن ما اوس، تِہنٛدِس منہجس منٛز ما اوس ظٲہرٕے یوت، تتھ منٛز کیٛاہ اوس؟ باطن تہِ، دِل تہِ۔ اس لیے اگر أسۍ کُنہِ ساتہٕ اتھ منٛز لاپروٲہی ترٛاوو، ہاں، ییٚلہِ أمِس پتہٕ سختی گژھِ، یہِ چھُنہٕ پتہٕ دٔرِتھ روزان۔ گوٚو اس لیے کُنہِ ساتہٕ، گوٚو یہِ چھُ بیٛاکھ وجہ گژھان، یہِ کیٛازِ چھُ ژلان؟ ٹھیٖک چھا؟ گوٚو اس لیے ادب، اخلاق آسٕنۍ صحیح۔ مثال عبداللہ بن مبارک صٲب فرماوان، "طلبنا الادب 30 سنة"۔ اسہِ ہسا ہیوٚچھ ادب کۭتِس کالس؟ 30 ؤرین۔ "وطلبنا العلم 20 سنة"۔ اور علم ہیوٚچھ پتہٕ 20 ؤرین۔ آو سمجھ؟ یا یِتھے پٲٹھۍ آمُت چھُ، "كانوا يتعلمون الادب قبل العلم"۔ تِم ہسا ٲسۍ علمہٕ برونٛٹھ کیٛاہ ہیٚچھان؟ ادب، ایٹِکیٹس، اخلاق۔ ہورٕ چھُ آسان یہِ طالبہِ علم تہِ، ہورٕ چھُ یہِ آسان سنڈے کلاسن منٛز تہِ گژھان، ہورٕ آسان یہِ دربٕدٔری کران کورٮ۪ن سۭتۍ، کورِ آسان کران لڑکن سۭتۍ، ہورٕ آسان یہِ مگر کورٕ سنڈے کلاسن منٛز تہِ گژھان۔ گوٚو أمِس چھَنہٕ ہُہ اخلٲقی تربیت گٔمٕژ کینٛہہ، أمِس چھُنہٕ اصلی توٚرمُت، اَمِچ ایسینس چھَنہٕ أمِس فِکرِ تٔرمٕژ کِہیٖنۍ، اَمیُک لُبِ لُباب کیٛاہ چھُ۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ چھُ بیٛاکھ وجہ گژھان، أمِس چھَنہٕ ہۄ تربیت آسان، دِلی تربیت چھَنہٕ أمِس آسان کینٛہہ۔ گوٚو اَمیُک خیال۔ کُنہِ ساتہٕ چھُ اَمہِ وجہ سۭتۍ اکھ نفر دوٗران۔ اور سٔتِم، سُہ تہِ چھُ أتھۍ سۭتۍ تھاوان تعلق، سُہ گوٚو کہِ یُتھُے کانٛہہ نفر نوٚو آو نا اَتھ منہجس سۭتۍ، أمِس چھُنہٕ سپورٹ أسۍ کران کِہیٖنۍ۔ چھُنہ؟ کُنہِ ساتہٕ چھِ اَمہِ آیہِ سٲری آسان پننِس پانس سۭتۍ آوُر، یہِ چھُ یِوان، أمِس چھُ گرِ تھوڑا سختی تہِ گژھان۔ گرِ چھِ أمِس وَنان، "نسا، أسۍ دِموے نہٕ مسجد تہِ گژھنہٕ کِہیٖنۍ، فلٲنۍ چیٖز دِموے نہٕ کرنہٕ کِہیٖنۍ"، چھُ سا سختی کران۔ أمِس کیٛاہ اوسمُت ضوٚرَتھ؟ أمِس اوس نا کرُن، سپورٹ کرُن۔ اگر أمِس رۄپیَن 10 ہٕنٛز ضوٚرَتھ آسہِ ہا، تِم دِموہوس، یا مورل سپورٹ کرہوس، کینٛہہ چھُنہٕ پرواے، پتھ کُن تہِ چھِ سختی پیٚمژٕ وٕچھنہِ، یہِ روزِ ہا دٔرِتھ۔ أسۍ چھِ وَنان، تھاو، آو تہٕ آو، آو نہٕ رٮ۪تَس کینٛہہ، أسۍ چھِنہٕ پرٛژھان تہِ أمِس۔ یہِ چھُ اَمہِ نِش، یُتھُے پَتہٕ یہِ کُنُے زوٚن روزان چھُ، شیطان چھُ أمِس پَنُن شِکار بَناوان، یہِ چھُ بیٚیہِ واپَس تُکنُے گژھان۔ گوٚو اَمِکۍ ذِمہٕ دار چھِ أسۍ۔ وۄنۍ چھُ بیٛاکھ وجہ گژھان، أسۍ چھِنہٕ تعاوُن اَکھ أکِس سۭتۍ کران کینٛہہ، نیکی اور تقویٰہَس منٛز۔ یِتھ پٲٹھۍ چھُو تۄہہِ اوٚتام ووٚنمُت، اَسہِ چھُ کانٛہہ نفر اوس مسجد یِوان، سُہ چھُنہٕ وۄنۍ یِوان، أسۍ چھِنہٕ تٔمِس پرٛژھان تہِ کینٛہہ، أسۍ چھِ وَنان، تھاو، یِوان چھُنہٕ، پانَے یی پوٚتُس۔ پَتہٕ یُتھُے 6 ریٚتۍ چھُ سُہ نٮ۪بر نیران، تٔمِس چھُنہٕ ریش تہِ آسان کِہیٖنۍ، تٔمِس چھُ آسان یَزار تہِ تھوٚمُت گۄڈو بۄن، سُہ چھُ آسان نوٚوُے نوٚوُے فلسفہٕ وَنان۔ تَمِکۍ ذِمہٕ دار کَم چھِ؟ تَمِکۍ ذِمہٕ دار چھِ أسۍ۔ تۄہہِ چھو نا بَنٲومٕژ مسجد، تَمہِ دۄہ ٲس یہِ، اللہ تعالیٰ کٔرِنۍ یَتھ برکت۔ مےٚ وٕچھ، بہٕ اوسُس نا أتھۍ کران ہُتھ پٮ۪ٹھ میپَس پٮ۪ٹھ گۄڈٕ سٔرٕچ، پَتہٕ آیہِ ییٚتہِ یِہوٚے مسجد۔ پَتہٕ وٕچھ مےٚ فوٹوگراف نیٚبرِم، مےٚ ووٚن، اچھا، یہِ چھِ سۄے مسجد۔ ہسا، اللہ تعالیٰ چھُ بَنٲومٕژ کَمٕے وقتَس منٛز یہِ۔ اللہ تعالیٰ تھٲیِن تۄہہِ یہِ قبوٗل، اَتھ منٛز کٔرِن اللہ تعالیٰ اخلاص عطا۔ مسجد چھِ اَسہِ اَکھ ذٔریعہٕ، یہِ چھُنہٕ مقصد۔ کانٛہہ نفر وَنہِ، وۄنۍ بَنٲو أسۍ مسجد، وۄنۍ کَڑو تھَکھ، وۄنۍ درٛاے یہِ ووش، بیٚیہِ کَڑِ کاڈ، وۄنۍ چھُنہٕ پَرواے کِہیٖنۍ، بلکہِ وۄنۍ کیٛاہ چھِ، وۄنۍ چھِ کٲم کَرٕنۍ۔ وۄنۍ چھِ کیٛاہ کَرُن؟ یوٗتاہ بوٚڑ مسجد چھِ ییٚتٮ۪ن بَنٲومٕژ، اَتھ چھِ کٲم ہیٚنۍ۔ ہاں، اگر نٮ۪ماز تہِ چھِ پَرٕنۍ، ذِکر و اذکار تہِ، درس و تدریٖس تہِ، اجتماع تہِ، جُمعہسٕے تام یوت چھَنہٕ یہِ مسجد تھاوٕنۍ محدوٗد، اَتھ منٛز چھِ تِم سارے کامہِ کَرنہِ، یِتھ پٲٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم تَتھ خضر دٮ۪لٮ۪ن ہِنٛدِ مسجد منٛز کٲم۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے سُہ گوٚژھ سون طریٖقہٕ کار۔ گوٚو کمیونٹی سپورٹ چھُنہٕ آسان، تعاوُن چھُنہٕ روزان پانہٕ ؤنۍ کِہیٖنۍ، اَمہِ سۭتۍ تہِ چھُ اکھ نفر دوٗران۔ ہاں، سمجھ آیہِ؟ یِتھَے پٲٹھۍ بیٛاکھ اگر وۄپَر کانٛہہ نفر آسہِ، یُس نہٕ وُنہِ اَتھ منہجَس سۭتۍ چھُ، سُہ چھُ وٕچھان کہِ یِمَن ہا گٔیو فلٲنۍ پَنُن کانٛہہ نفر بٮ۪مار، یِمو نا کوٚرُن تٔمِس سپورٹا، سُہ چھُ وَنان، سُہ تہِ چھُنہٕ اَمہِ نِش، تٔمِس تہِ چھَنہٕ کانٛہہ اوکُن رغبتہ گژھان۔ نَتہٕ اگر سُہ وٕچھِ کُنہِ ساتہٕ، مطلب، مےٚ چھُ وٕچھمُت پنٛنِس علاقَس منٛز، حنیف صٲب چھِنہ اَسہِ، میٛٲنۍ شیخ حظ، محمد حنیف وانی السلفی، تہٕ یُتھُے تِمو ٲسۍ نا گۄڈٕ گۄڈٕ یُتھُے تِمو کٔر نا کٲم، اگر کٲنٛسہِ واتان نا تِمو منٛز واتان گرٕ کٲنٛسہِ سیرِ، سیٚکھ یا باقٕے کٲم آسہِ ہا مکانَس چلان، تِم ٲسۍ سٲری گژھان کران تٔمِس کیٛاہ؟ مدد۔ تٔمِس ٲسۍ نہٕ پٮ۪وان موٚزوٗر اَنٕنۍ۔ یِم ٲسۍ نا باقٕے وٕچھان پوٚتُس، یعنی یُس بیٛاکھ نفر ییٚمِس نہٕ وُنہِ توٚرمُت چھُ یہِ فِکرِ کِہیٖنۍ، سُہ وَنان، ہے، یِم حظ چھِ زبردست پانہٕ ؤنۍ چھِ یِمن، ہا، سُہ تعلق گوٚو، سُہ تہِ اوس دعوتُک اکھ ذٔریعہٕ بنان۔ چھُنہ بنان دعوتُک ذٔریعہٕ؟ گوٚو اس لیے یہِ چھُ أکِس اِنسانَس کَرُن۔ سُکھَس دُکھَس منٛز گژھو أسۍ اکھ أکِس کیٛاہ یِنۍ بکار یِنۍ۔ گوٚو یہِ چھُ اکھ، اگر نہٕ یہِ چیٖز أسۍ کرو کِہیٖنۍ، اَمہِ سۭتۍ تہِ چھُ نفر دوٗران اور بیٛاکھ نفر تہِ یی نہٕ اَتھ کُن کِہیٖنۍ، سُہ وَنہِ یِمن ہسا چھِنہٕ اکھ أکِس سۭتۍ ہمدردی کِہیٖنۍ۔ یہِ گوٚو سٔتِم چیٖز۔ ؤنِو تُہۍ مےٚ یِم ستھ چیٖز کیٛاہ کیٛاہ ووٚن مےٚ؟ پَتہٕ وَنہٕ بہٕ ٲٹھِم تَمہِ پَتہٕ۔ گۄڈٕنیُک ووٚن اَسہِ، یعنی لا علمی، أمِس چھَنہٕ اَتھ منہجَس مُتعلِق چھُ یہِ لا علم آسان، یہِ کیٛاہ گوٚو اور اَمِکۍ ثمرات کیٛاہ چھِ، اَمِچ اہمیت کیٛاہ چھِ، تہِ چھُنہٕ أمِس پَتہ آسان کِہیٖنۍ۔ دوٚیِم، اتباع الہویٰ، یعنی نفسٲنی خواہشاتن ہٕنٛز پیروی کرُن چھُ آسان یژھان، اتھ منٛز چھُ أمِس یہِ منہج ٹھوٚر بنان، یہِ چھُ ونان بہتر چھُ یہِ لباسے نٮ۪بر ژھُنُن کٔڑِتھ۔ ترٛیٚیِم، تعصب، یعنی بِگٹری، یعنی یِتھَے پٲٹھۍ پنٕنۍ جماعت پرستی، ذٲژ پرستی، محل اور باقٕے یِم أمِس آسان چھِ، تہٕ سُہ ہیٚکہِ دۄنوٕیو طرفو گٔژھِتھ۔ اور ژوٗرِم، دعاة السوء، یعنی بُرٕ داعی یِم آسان، تِم آسان اَمہِ منہج نٮ۪برٕ کہِ نفر اور کُنہِ ساتہٕ آسان اَتھ منہجس کُن نسبت کرن وٲلۍ تہِ۔ اور پوٗنٛژِم، سُہ گوٚو کہِ یِم اَتھ سۭتۍ نسبت کرن وٲلۍ لُکھ چھِ آسان، تِم چھِنہٕ یہِ صحیح پٲٹھۍ ایپلاے کران کِہیٖنۍ، تِم چھِ غلط معاملات، غلط طریٖقس منٛز عمل دخل کران۔ اور شیٚیِم، کہِ تربیت، سُہ دِلٕچ تربیت اور تزکیہ نفس، اَمیُک چھُنہٕ خیال یِوان کرنہٕ کِہیٖنۍ تہِ۔ اور سٔتِم، سُہ گوٚو کہِ تعاوُن چھُنہٕ یِوان کرنہٕ کِہیٖنۍ، سپورٹ، کمیونٹی سپورٹ چھُنہٕ یِوان کرنہٕ کِہیٖنۍ تہِ۔ اور ٲٹھِم چھُ، سُہ گوٚو کیٛاہ؟ شُبہات۔ سُہ چھُ ہُمن یِم أمِس رُکاوُن چھِ یژھان اَمہِ تل، اَمہِ نِش، تِمے کیٛاہ چھِ أمِس؟ تِم چھِ شُبہات کران پٲدٕ، شکوک و شُبہات۔ مثال کے طور پر کینٛہہ شُبہات کرو ذِکِر۔ گۄڈٕنیُکُے اکھ شُبہہٕ چھُ مثال، اے منہج سلفس پٮ۪ٹھ یِم چھِ، یِم نسا ہٮ۪کن نہٕ أزکٮ۪ن انٹلیکچُول چیلنجن مُقابلہٕ کٔرِتھ۔ اتھ ہسا چھُ فلسفہٕ ضوٚرتھ، اتھ ہسا چھُ فلٲنۍ فلٲنۍ چیٖز ضوٚرتھ، اتھ نسا ہٮ۪کن نہٕ یِم مُقابلہٕ کٔرِتھ۔ ریسنٹلی اوسُس بہٕ وٕچھان، اکھ نفر اوس ونان، منہج سلفس پٮ۪ٹھ یِم چھِ، اہل الحدیث یِم چھِ، تِم نسا ہٮ۪کن نہٕ، مطلب، اگر اکھ لڑکہٕ چھُ ایتھیسٹ بنان، یِم ہٮ۪کن نہٕ أمِس جواب دِتھ کِہیٖنۍ، یِم نسا ہٮ۪کن نہٕ أمِس واپس اسلامس کُن أنِتھ۔ یِم ہسا چھِ پننِسٕے ونان منہج، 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 یِم نسا ہٮ۪کن نہٕ یِمن چیٖزن سۭتۍ، فکرن سۭتۍ مُقابلہٕ کٔرِتھ۔ یہِ چھُ شُبہہٕ، لیکن یہِ چھُ بالکل باطل۔ یہِ کیٛاہ چھُ بالکل؟ کیٛازِ چھُ باطل؟ منہج سلفٕچ بُنیاد کیٛاہ چھِ؟ قرآن تہٕ سُنت۔ رۄبن فرموو قرآنس متعلق، "ونزلنا عليك الكتاب تبيانا لكل شيء"۔ اَسہِ کوٚر تۄہہِ کُن کِتاب نازل، یۄس ہر کُنہِ چیٖزس واضح کرن واجِنۍ چھِ۔ ییٚلہِ منہج سلفٕچ بُنیاد چھِ کتھ پٮ۪ٹھ؟ قرآنس پٮ۪ٹھ۔ اس لیے یُس منہج سلفس سۭتۍ آسہِ، تٔمِس نِش آسہِ کانٛہہ چیٖز چھُپِتھ، مگر پٔزۍ پٲٹھۍ گژھِ سُہ آسُن۔ یِتھے پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام فرمووُکھ، "ترکتکم علی البیضاء"، مےٚ ترٲومو تُہۍ روشن وتہِ پٮ۪ٹھ، "لیلھا کنہارھا"، امِچ راتھ تہِ چھِ امہِ کہِ دُہٕکۍ پٲٹھۍ، "لا یزیغ عنھا الا ہالک"، امہِ نِش ڈلہِ نہٕ کانٛہہ مگر سُہ ییٚمِس ہلاک گژھُن آسہِ۔ کتھ منٛز؟ رسول اللہ علیہ الصلوۃ والسلام ترٲے أسۍ روشن وتہِ پٮ۪ٹھ۔ گوٚو کانٛہہ نفر ونہِ ہے، اگر تۄہہِ کانٛہہ بچاوُن چھُو، امہِ گُمرٲہی منٛز انُن چھُو ہدایتس کُن، تیٚلہِ چھُنہٕ تۄہہِ منہج سلف اختیار کرُن کینٛہہ۔ منہج سلف نسا ہیٚکہِ نہٕ اتھ جواب دِتھ کینٛہہ، یہِ چھُ بالکل باطل۔ کیٛازِ منہج سلفٕچ بُنیاد چھِ قرآن و سُنت، اور قرآن و سُنتس منٛز چھُ سٲرسٕے جواب۔ تۄہہِ آو سمجھ؟ اور أسۍ چھِ وٕچھان کہِ ابن القیم رحمۃ اللہ علیہ فرماوان، بوٗزِو یہِ کتھ۔ اعلام الموقعینس منٛز ونان ابن القیم، ونان، "ولا يتمكن المفتي ولا الحاكم من الفتوى والحكم"۔ اگر سا کانٛہہ مفتی آسہِ یا جج آسہِ، سُہ ہیٚکہِ نہٕ کانٛہہ حُکم یا فتویٰ دِتھ الا بنوعين من الفهم، ییٖتِس کالس نہٕ أمِس فہمٕکۍ زٕ قٕسم آسن۔ گۄڈٕنیُک کیٛاہ چھُ؟ فہم الواقع۔ أمِس گۄڈٕ گوٚژھ آسُن اَمہِ سچویشنُک فہم، یعنی یہِ کیٛاہ گوٚو۔ بیٚیہِ کیٛاہ؟ والنوع الثاني فهم الواجب في الواقع۔ بیٚیہِ گٔژھ أمِس آسٕنۍ پتہ کہِ وۄنۍ یُس مےٚ توٚر فِکرِ یہِ سچویشن، اَتھ مُطٲبِق کیٛاہ چھُ واجب۔ تۄہہِ سمجھ؟ گوٚو ابن القیم صٲب کیٛاہ وَنان چھُ؟ وَنان تیٖتِس کالس ہیٚکہِ نہٕ مُفتی فتوہٕے دِتھ، حاکم فٲصلے کٔرِتھ، ییٖتِس کالس نہٕ تٔمِس زٕ فہم آسن۔ یہِ کُس چھُ وَنان؟ ابن القیم رحمۃ اللہ علیہ۔ یعنی اَکھ گوٚژھ أمِس یہِ پتہ آسُن یہِ چیٖز، دوٚیِم پتہٕ جواب قرآن سُنتس مُطٲبِق۔ اس لیے قرآن و سُنتس مُطٲبِق کیٛاہ چھُ اَتھ کُنہِ چیٖزس جواب، سُہ کَمن آسہِ ساروی کھۄتہٕ زیادٕ پتہ؟ یِمن قرآن و سُنتس سۭتۍ ساروی کھۄتہٕ زیادٕ تعلق آسہِ، یِم قرآن و سُنتس سارنٕے چیٖزن پٮ۪ٹھ مُقدم آسن کران۔ اس لیے وۄنۍ کِتھ کٔنۍ منہج سلفس منٛز چھُنہ یِہوٚے چیٖز، گوٚو یہِ آسہِ اَسہِ پتہ حُکم کیٛاہ چھُ۔ اور وۄنۍ چھِ ضروٗرت کیٛاہ؟ ہُم چیٖز تہِ سمجھٕنۍ۔ اور یِم سٲنۍ علماء چھِ، تِمن چھِ تِم چیٖز پتہ۔ اور اَتھ چھِ دٔلیٖل یِہوٚے یُس مےٚ تۄہہِ ووٚنمو۔ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ صٲبُن مناظرٕ وٕچھِو تُہۍ۔ یا پتھ کُن امام احمد رحمۃ اللہ علیہ اور باقیو یِم سلفو کٔرمٕتۍ چھِ مناظرات تَمہِ ساتہٕ اہلِ باطلن سۭتۍ۔ گوٚو یہِ چھُ بالکل باطل شُبہٕ، چھُنہ کانٛہہ وَنان، ہے، تیٚلہِ ہٮ۪کو نہٕ جواب، اَتھ چھُ ضروٗری فلاسفی پَرٕنۍ، علمِ کلام پَرُن اور باقٕے۔ تٔمِس چھُنہٕ کینٛہہ، سُہ چھُ بے خبر اَمہِ نِش کہِ منہج سلفس منٛز چھا یِم چیٖز موٗجوٗد لَبنہٕ یِوان کِنہٕ کِہیٖنۍ تہِ۔ اگر تٔمِس پَرُن آسہِ، التدمریہ پٔرِو، الحمویہ پٔرِو، تَتھ منٛز چھُ شیخ الاسلام صٲب دِوان ثٲبِت کٔرِتھ، وٕچھِو سا، قرآن و سُنت چہِ روشنی منٛز دِمو تۄہہِ بہٕ عقلی دلائل۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے گۄڈٕنیُک شُبہ چھُ کُنہِ ساتہٕ یہِ یِوان پیش کرنہٕ، ہے، یہِ ما کرو؟ تۄہہِ چھُ سمجھ یِوان؟ کانٛہہ نفر چھُ وَنان، یا یہِ چھُ وۄنۍ گوٚمُت گُمرٲہی منٛز، تہٕ تُہۍ ترٛٲیِو پَنُن منہج أتھی تہٕ تُہۍ أنِو یہِ بیٚیِس گُمرٲہی منٛز۔ أسۍ کیٛازِ اَنون یہِ بیٚیِس گُمرٲہی منٛز؟ أسۍ اَنون یہِ سیوٚد، أسۍ وَنو صحیح منہجَس کُن یہِ سا۔ اَکہِ دۄبہٕ منٛز کھالون نہٕ، پَتہٕ لگاوون بیٚیِس دۄبَس منٛز۔ وۄنۍ چھُ تَران فِکرِ۔ یِتھَے پٲٹھۍ بیٛاکھ شُبہٕ چھُ یِوان ترٛاونہٕ منہج سلفَس مُتعلِق، یا یہِ ہسا چھُ بدعت پانہٕ۔ یہِ ہسا چھِ اوترٕچ پیداوار، 200 ؤری پرٛٲنۍ، 250 ؤری پرٛٲنۍ، یہِ ہسا چھُ فلٲنۍ مُلکٕچ پیداوار۔ یہِ تہِ چھُ کیٛاہ؟ یہِ تہِ چھُ باطل۔ کیٛازِ؟ منہج سلف ووٚن نا، سلف کمن چھِ ونان؟ یہِ کتہِ پٮ۪ٹھ شروع گژھان؟ صحابہ، تابعون، اتباع التابعون۔ والسابقون الاولون من المهاجرين والانصار والذين اتبعوهم باحسان رضي الله عنهم ورضوا عنه۔ یہِ چھُ کتہِ پٮ۪ٹھ؟ سابقون اولون، مہاجرو انصارو پٮ۪ٹھ چھُ یہِ سلفن ہُنٛد طریٖقہ کار اختیار گژھان۔ سُہ چھُ تمہِ پتہٕ گوٚمُت پٲدٕ، نہ کہِ منہج سلفس پٮ۪ٹھ پکان۔ چھُ بالکل واضح۔ اور یِتھے پٲٹھۍ فرموو رسول اللہ علیہ الصلوۃ والسلام، فرموو، "خیر الناس قرنی"، ساروی کھۄتہٕ بہتریٖن لوٗکھ چھِ میون زمانہٕ، اَمہِ پتہٕ یِم تِمن پتہٕ آسن اور اَمہِ پتہٕ یِم تِمن پتہٕ آسن۔ یِہوٚے چھِ نا سلفِ صالحیٖن چھِنہ یِمے۔ اور تُہۍ وٕچھِو شیخ الاسلام فرماوان، مذہب السلف، ونان، "لا عیب علی من اظہر مذہب السلف"، ونان، تٔمِس چھُنہٕ کانٛہہ تہِ عٲب یُس ظٲہِر کرِ سلفن ہُنٛد مذہب، یعنی کانٛہہ وَنہِ، "بہٕ چھُس سلفن ہٕنٛز وَتھ اختیار کران"، "وانتسب الیہ"، اور بیٚیہِ کرِ سُہ پنٕنۍ نسبت مذہب سلفس کُن، وَنہِ، "بہٕ ہسا چھُس منہج سلفس پٮ۪ٹھ، بہٕ چھُس سلفی"، اتھ منٛز چھُنہٕ کانٛہہ تہِ، أمِس چھُنہٕ کانٛہہ عٲب، "بل یجب قبول ذلک منہ بالاتفاق"، بلکہِ واجب چھُ، اگر کانٛہہ وَنہِ، "بہٕ چھُس منہج سلفس پٮ۪ٹھ"، یہِ چھُ واجب أمِس قبوٗل کرُن، أمِس وَنُن نہٕ بدل کانٛہہ وَنہِ نہ، أمِس نِش چھُ یہِ، اتھ پٮ۪ٹھ چھُ اتفاق۔ "فإن مذہب السلف لا یکون الا حقا"، وَنان کیٛازِ سلفن ہُنٛد مذہب یُس چھُ، سلفن ہُنٛد طریٖقہ کار یُس چھُ، سُہ چھُ حق۔ اور بلکہِ شیخ الاسلام صٲب چھُ وَنان، سلفن ہُنٛد مذہب چھُ تَتہِ پٮ۪ٹھ، سلفن ہُنٛد مذہب کَتہِ پٮ۪ٹھ چھُ؟ رسول اللہ علیہ الصلوۃ والسلام پٮ۪ٹھ، صحابن ہٕنٛدۍ پٮ۪ٹھ، ییٚمہِ ساتہٕ نہٕ وُنہِ ائمہ اربعہ وُنہِ پٲدٕ ٲسۍ دُنیاہَس منٛز گٔمٕتۍ کِہیٖنۍ۔ گوٚو یہِ چھُ بیٛاکھ شُبہٕ یِوان، یہِ ہسا چھُ اوترٕچ پیداوار، تہِ نہ وَنان انگریزن ہُنٛد پیداوار اور فلٲنۍ چیٖز اور فِستٲنۍ چیٖز، نہ، یہِ چھُ بالکل باطل۔ گوٚو یہِ گوٚو بیٛاکھ چیٖز۔ اور ترٛیٚیِم چھُ یِوان شُبہٕ وننہٕ اتھ منہج سلفس متعلق، سُہ گوٚو کہِ اے منہج سلفس منٛز نسا چھُنہٕ عقل آسان استعمال کرٕنۍ کِہیٖنۍ تہِ۔ ٹھیٖک چھا؟ چھُنہ ونان کانٛہہ سا، ہے، اتہِ چھُ یہِ عقلہِ تھاوُن گنٛڈ کٔرِتھ، عقل وقل چھِنہٕ پتہٕ استعمال کرٕنۍ کِہیٖنۍ تہِ، اس لیے أسۍ نسا مانو نہٕ یہِ کِہیٖنۍ۔ مےٚ ووٚن تۄہہِ اوٚتانۍ، ہے، تٔمۍ نفرن کیٛاہ ووٚن؟ یُس سُہ سکالر چھُ، تٔمۍ ووٚنُن، اتہِ چھَنہٕ انٹلیکچُول سٹیمولیشن مِلان أکِس انسانس، لیکن صحیح کیٛاہ چھُ؟ یعنی قرآن و سُنت چھُ ایڈریس کران کتھ؟ عقلہِ۔ رۄب کیٛاہ فرماوان؟ "افلا یتدبرون القرآن"۔ یِم چھِنہ قرآنس پٮ۪ٹھ تدبر کران کِہیٖنۍ۔ چھُنہ، یعنی اللہ تعالیٰ ہن کۭتٮ۪ن جایَن چھُ ووٚنمُت، أم على قلوب أقفالها، یِہِنٛدٮ۪ن دِلَن پٮ۪ٹھ کیٛاہ چھُ؟ قُلُف۔ یِتھَے پٲٹھۍ فرموو رسول اللہ علیہ السلام، فرمووُکھ رسول اللہ علیہ الصلوۃ والسلام، فرمووُکھ، إذا حكم الحاكم، اگر ہسا کانٛہہ فٲصلہٕ دی، فاجتهد، أمۍ کوٚر اجتہاد، ثم أصاب، أمۍ سٕنٛز راے گٔے پتہٕ صحیح، فله أجران، أمِس کٔژ اجر چھِ؟ زٕ۔ اگر غلطی گٔیَس، تیٚلہِ کٔژ اجر چھِس؟ اکھ۔ گوٚو أمۍ کیٛاہ کوٚر استعمال؟ عقل کٔر نہ استعمال۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ چھُ باطل بالکل۔ سون یعنی بُنیاد کتھ پٮ۪ٹھ چھُ؟ قرآن و سُنت پٮ۪ٹھ۔ تتھ منٛز چھُ اَسہِ سیوٚد تران فِکرِ کہِ عقل کٔرِو استعمال۔ لیکن سوائے عقل چھِ تابع کتھ تھاوٕنۍ؟ قرآن و سُنتس۔ قرآن و سُنت نٮ۪بر چھنہٕ یہِ، اتھ چھنہٕ ڈومین تمہِ نٮ۪بر۔ اتھ تھاوِ حصہٕ، یعنی پننِس گنڈس منٛز کُس تھاوِ اتھ؟ قرآن و سُنت تھاوِ اتھ عقلی گنڈس منٛز۔ اور ابن تیمیہ صٲبن فرموو، فرمووُن، العقل الصريح لا يخالف النقل الصحيح۔ فرمووُن کہِ یۄس صریح عقل آسہِ، واضح عقل آسہِ، سۄ کرِ نہٕ قرآن و سُنتس زٕہٕنۍ تہِ مُخالفت۔ اگر کانٛہہ عقل، تُہۍ عقلہِ سۭتۍ کانٛہہ چیٖز سوٗنٛچِو، تۄہہِ باسیو یہِ چھُ قرآن و سُنتس کیٛاہ کران؟ مُخالفت۔ تتھ منٛز ہٮ۪کن زٕ وجہ ٲسِتھ۔ یُس تُہۍ کانٛہہ عقل تُہۍ استعمال کران چھِو، اتھ منٛز چھُ کیٛاہ تام گڑبڑ، یہِ چھُو نہٕ تۄہہِ صحیح پٲٹھۍ استعمال کٔرمٕژ کِہیٖنۍ تہِ۔ اور نتہٕ آسہِ یُس تُہۍ حدیث کُنہِ ساتہٕ ونان چھِو، یتھ تُہۍ ونان چھِو یہِ صحیح عقل ہسا چھِ مُخالف، سُہ آسہِ نہٕ صحیح کُنہِ ساتہٕ کِہیٖنۍ۔ پتہٕ ییٚلہِ تُہۍ ژھٲرِو، سُہ آسہِ ضعیف روایت۔ لیکن اگر حدیث تہِ اوس صحیح یا قرآنٕچ آیت ٲس، یورٕ آسہِ عقل تہِ صحیح، یِمن آسہِ نہٕ زٕہٕنۍ تہِ پانہٕ ؤنۍ تعارُض۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ تعارُض ییٚلہِ آسہِ، اتھ منٛز اگر قرآن سُنت ہورٕ واضح چھُ، اگر عقل اتھ ٹکراوان چھِ، اتھ عقلہِ منٛز چھُ کیٛاہ تام نُقص، أمۍ چھُنہٕ صحیح پٲٹھۍ استعمال کٔرمٕژ کِہیٖنۍ تہِ۔ گوٚو یہِ چھُ تران ییٚتٮ۪ن فِکرِ۔ گوٚو یہِ بیٛاکھ چھُ یِوان وننہٕ، ہے، اتہِ نسا چھُنہٕ انٹلیکٹ کرُن استعمال کینٛہہ، بلکہِ أسۍ چھِ ونان مُکلف چھُ تیٚلے اکھ انسان ییٚلہِ یہِ کیٛاہ آسہِ، عاقل آسہِ۔ اگر نہٕ کٲنٛسہِ عقل آسہِ کِہیٖنۍ تہِ، سُہ چھُ مرفوع القلم، تٔمِس چھَنہٕ کانٛہہ عبادت کرٕنۍ کِہیٖنۍ تہِ۔ گوٚو اس لیے یہِ چھُ بالکل باطل شُبہٕ۔ اور یِتھَے پٲٹھۍ بیٛاکھ اکھ شُبہٕ چھُ یِوان پھٲلاونہٕ اتھ مُتعلق، ہے، اتہِ نسا چھُ یہِ نہٕ ساینٹِفِک ریسرچ ہٮ۪کَکھ نہٕ اتہِ کٔرِتھ، یِم ہسا چھِ ساینسس مُخالف۔ یہِ تہِ کیٛاہ چھُ؟ یہِ تہِ چھُ بالکل کیٛاہ؟ باطل۔ آو سمجھ؟ بلکہِ أسۍ چھِ وٕچھان کہِ شیخ الاسلام صٲب، یعنی یہِ چھُ ہر کانٛہہ بیان کران، لیکن مےٚ چھُ ییٚتٮ۪ن شیخ الاسلام صٲبن لیوٗکھمُت، ونان، الأصل في العادات الإباحة، یہِ چھُ بالکل مشہوٗر معروٗف۔ یِم سٲنۍ عادات چھِ، یِم أسۍ کران چھِ زندگی منٛز معاملات، تتھ منٛز چھُ اصل کہِ یِم چھِ جٲیز۔ اور عباداتن منٛز چھُ اصل کہِ یہِ کیٛاہ چھُ؟ حرام۔ کانٛہہ عبادت ہیٚکہِ نہٕ پانے کانٛہہ کٔرِتھ نفر، لیکن عادات یِم چھِ دُنیٲوی چیٖز چھِ، تتھ منٛز کیٛاہ چھِ أمِس یَلہٕ سوائے یُس شریعتس منٛز حرام آسہِ۔ اس لیے ساینس یا باقٕے چیٖز چھُ یہِ کران، سُہ کتھ سۭتۍ چھُ تعلق تھاوان؟ دُنیاہس سۭتۍ۔ تتھ منٛز ہیٚکہِ کانٛہہ تہِ چیٖز کٔرِتھ، لیکن ییٚتٮ۪ن پابندی آسٮ۪س۔ ساینس چھُ کتھ سۭتۍ تھاوان تعلق؟ یعنی فزیکل ورلڈس سۭتۍ۔ یہِ لگایہِ نہٕ پتہٕ میٹافزیکل ورلڈس متعلق حُکم کینٛہہ، ہے، مےٚ چھُ باسان رۄب تہِ چھُنہٕ وۄنۍ کِہیٖنۍ، بہٕ چھُس ہٮ۪کان سورُے ساینٹِفِکلی ایکسپلین کٔرِتھ۔ ژٕ ہٮ۪کَکھ کٔرِتھ دُنیٲوی چیٖز، یِم ژٕ اوبزرو چھُکھ ہٮ۪کان کٔرِتھ۔ یِم نہٕ ژٕ اوبزرو چھُکھ ہٮ۪کان کٔرِتھ کِہیٖنۍ، یُس میٹافزکس چھُ، سُہ ہٮ۪کَکھ نہٕ ژٕ ساینس سۭتۍ کٔرِتھ ڈِسکرایب۔ گوٚو پننِس ڈومینس منٛز روٗزِتھ ہیٚکہِ اکھ انسان ساینس تہِ کٔرِتھ۔ سلفی منہجس منٛز چھُنہٕ اتھ کانٛہہ پابندی کِہیٖنۍ۔ آو سمجھ؟ یہِ چھُ یِوان شُبہات۔ کانٛہہ چھُ وَنان، مےٚ چھُ ساینٹِسٹ بَنُن، کانٛہہ چھُ وَنان، مےٚ چھُ بَنُن فزِسسٹ، مےٚ چھُ بَنُن کیمسٹری منٛز کَرُن، مےٚ چھُ نوبل پرایز نیُن۔ مثال کے طور پر، اگر کانٛہہ نی تہِ کٔشیٖرِ منٛز، اگر کانٛہہ نی ہا، سُہ گٔیو اَصٕل، ہا؟ ییٚتہِ چھا نیوٗمُت کٔشیٖرِ منٛز کٲنٛسہِ نوبل پرایز اَمہِ برونٛٹھ؟ ما چھُ نیوٗمُت کٲنٛسہِ۔ اگر اللہ تعالیٰ سوٗزِ زَن ییٚتہِ کٔشیٖرِ ہِنٛدٮ۪ن تہِ نوبل پرایز، کٔرِو آمیٖن۔ آمیٖن۔ یعنی سیوٚدُے کَتھا، منہج سلفَس منٛز چھَنہٕ اَتھ کانٛہہ پابندی کِہیٖنۍ تہِ، اِنشاء اللہ۔ چھا ٹھیٖک؟ گوٚو اس لیے یہِ چھُ یہِ ٲٹھِم وجہ، ییٚمہِ سۭتۍ منہج سلف نِش دوٗران چھِ، شُبہات چھِ یِوان پھٔہلاونہٕ۔ ہے، یِتھ پٲٹھۍ ہسا چھُ۔ یا کُنہِ ساتہٕ ہُمے اولیاہن ہٕنٛدۍ گُستاخ اور یِتھے پٲٹھۍ صحابن سۭتۍ گُستٲخی، نعوذ باللہ من ذالک، یہِ چھُ بالکل باطل۔ یہِ کیٛاہ چھُ؟ تِم چیٖز چھِ، تِمن چھُ وَنان، "قل هاتوا برهانكم إن كنتم صادقين"۔ ہٲیِو سا پَنٕنۍ دٔلیٖل، اگر تُہۍ پٔزۍ چھِو۔ آو سمجھ؟ گوٚو اس لیے یہِ چھِ تران اَتٮ۪ن فِکرِ۔ گوٚو یِم چھِ ٲٹھ وجوٗہات، ییٚمہِ سۭتۍ اکھ اِنسان منہج سلف نِش دوٗر گژھان چھُ یا دوٗر روزان چھُ، یا اگر کانٛہہ اندر آسہِ، سُہ چھُ کُنہِ ساتہٕ ژلان۔ یِم چھِ وجوٗہات۔ روٗد نا اَسہِ یِم یاد؟ وۄنۍ کیٛاہ چھِ اَتھ منٛز غور و فِکر کرنٕچ ضروٗرت؟ یعنی وٕچھُن چھُ کہِ أسۍ کَتٮ۪ن چھِ گژھان یہِ چیٖز۔ وۄنۍ وٕچھو أسۍ کہِ مُختصر کرٕ بہٕ ذِکِر اَمیُک علاج کیٛاہ چھُ۔ ٹھیٖک چھا؟ گۄڈٕنیُکُے چھُ تَتھ منٛز، سُہ گوٚو کہِ یعنی التربیہ والعمل بالعلم۔ ٹھیٖک چھا؟ علم چھُ حٲصِل کَرُن۔ اور دوٚیِم چھِ کیٛاہ؟ تربیت۔ اَتھ علمَس پٮ۪ٹھ عمل کَرُن۔ سُہ تزکیہُک پہلو تہِ اَتھ سۭتۍ کیٛاہ؟ سۭتۍ تھاوُن۔ چھا ٹھیٖک؟ گوٚو سُہ علم، گۄڈٕنیتھٕے گوٚو اَتھ منہجَس مُتعلِق علم حٲصِل کَرُن۔ مثال، أسۍ چھِ آمٕتۍ یَتھ منہجَس کُن، وۄنۍ چھُنہٕ روزُن أتھۍ سۭتۍ کینٛہہ۔ مثال، کٲنٛسہِ گٔے کٲنٛسہِ سۭتۍ لَڑٲے، سُہ آو ووٚن، "بہٕ گژھٕ وۄنۍ یَتھ مسجد نٮ۪ماز پَرنہِ۔" وۄنۍ چھُنہٕ روزُن اَتھ سۭتۍ کِہیٖنۍ تہِ۔ کیٛازِ پَگاہ اگر أمِس ییٚتہِ گٔے کٲنٛسہِ لَڑٲے، یہِ ژَلہِ کَتھ منٛز؟ بیٚیِس مسجدِ منٛز۔ وۄنۍ چھِ اَتھ علمی بُنیاد پَنٕنۍ مضبوٗط بَناوٕنۍ، لیکِن تَتھ علمَس سۭتۍ سۭتۍ چھِ تربیت تہِ اور تزکیت النفس تہِ، یِم سٲری چیٖز جمع کَرٕنۍ، تاکہِ سون، یہِ حظ یہِ، تاکہِ أسۍ روزو مضبوٗطی سان اَتھ طریٖقَس پٮ۪ٹھ۔ چھا یہِ گۄڈٕنیُک چیٖز؟ دوٚیِم چھُ، سُہ گوٚو کہِ رسول اللہ علیہ الصلوۃ والسلام ہٕنٛدۍ اخلاق پنٕنۍ زندگیَن منٛز اَنٕنۍ، یِتھ پٲٹھۍ تِم نرمی ٲسۍ کران۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، "ان اللہ رفیق یحب الرفق"، اللہ تعالیٰ چھُ نرم اور سُہ چھُ نرمی پسند کران۔ فرمووُکھ، یتھ چیٖزس منٛز نرمی آسہِ، سۄ چھِ تتھ خوٗبصوٗرت بناوان، اور ییٚمہِ چیٖز نِش نرمی کڑنہٕ یی، سُہ چھُ تتھ کیٛاہ؟ بدصوٗرت بناوان۔ اور فرمووُکھ، ییٚلہِ تہِ کُنہِ گرس منٛز کیٛاہ، یعنی ییٚلہِ اللہ تعالیٰ کُنہِ گرس سۭتۍ خٲرُک ارادٕ کران چھُ، تتہِ چھُ نرمی پٲدٕ کران۔ اور نرمی سۭتۍ چھِ تِم چیٖز حٲصِل گژھان، یِم نہٕ سختی سۭتۍ گژھان چھِ۔ ترٛۄشہِ رَشہِ تہِ چھِ پنٕنۍ جاے، لیکن اکثر اوقات چھِ نرمی کرٕنۍ، اور خاص طور پر دعوت کِس مٲدانس منٛز۔ یہِ اوس ونان شیخ، یہِ حظ یہِ شیخ البانی رحمتہ اللہ علیہ ونان، یہِ دعوت چھُ گۄڈَے گوٚب أکِس اِنسانس گژھان۔ کیٛازِ أمِس چھِنہ پٮ۪وان واریاہ چیٖز ترٛاوٕنۍ، یِم بنٲیِو پننیو بُرٕ اخلاقو سۭتۍ بیٚیہِ ہن گوٚب کِہیٖنۍ۔ پنٕنۍ اخلاق چھِ صحیح۔ گوٚو سون سودا چھُ بالکل پیور، لیکن اَسہِ چھُنہٕ تگان کٕنُن، کیٛازِ سٲنۍ زبان چھَنہٕ صحیح کِہیٖنۍ تہِ۔ گوٚو اس لیے بیٛاکھ، سُہ کیٛاہ گوٚو؟ رسول اللہ علیہ الصلوۃ والسلام سٕنٛدۍ اخلاق اور تِہِنٛز نرمی پننِس پانس منٛز اَنٕنۍ۔ اللہ تعالیٰ دِیِن اَسہِ یہِ چیٖز پانس منٛز اَننُک توفیٖق۔ اور ترٛیٚیِم سُہ کیٛاہ گوٚو؟ سُہ گوٚو کہِ یِم ڈاوُٹس، چاہے سلفی منہجس متعلق ڈاوُٹس چھِ، شکوک و شبہات چھِ، یا یِم باقٕے ڈاوُٹس چھِ آز، ایتھیزم اور باقٕے باقٕے یِم ازمز آسان چھِ، تتھ متعلق چھُ اَسہِ کیٛاہ؟ یعنی راسخ علم حٲصِل کرُن علماہن ہٕنٛدِس تربیتس منٛز۔ گۄڈٕ پننِس منہجس متعلق اور پتہٕ کیٛاہ؟ یِم ڈاوُٹ چھِ، تاکہِ أسۍ ہٮ۪کو تِمن جواب دِتھ، تاکہِ أمِس نفرس پیٚیہِ نہٕ تٔمِس نفرس نِش گژھُن کینٛہہ، یُس أمِس پتہٕ بیٚیِس گُمرٲہی منٛز ژھٕنہِ ترٛٲوِتھ۔ تۄہہِ سمجھ یِوان؟ اَمہِ خٲطرٕ چھِ محنت کرٕنۍ، اَمہِ خٲطرٕ چھےٚ نِندٕر ترٛاوٕنۍ، یہِ آسہِ وٕچھان پتہٕ میچ، آسہِ وٕچھان 2-2 بجن رٲژن تانۍ اور ہورٕ ژھٕنہِ یہِ وقت ضایع کٔرِتھ۔ أمِس چھِ یَتھ منٛز کِتاب، سۄ کَتہِ تھٲومٕژ؟ سۄ چھےٚ یَتھ منٛز۔ آ۔ أکِس چھَنہ یہِ کِتاب، أسۍ گاڑِ منٛز اوسُس بہٕ وَنان، سۄ کَتہِ تھٲے مےٚ؟ آ، سۄ چھِ ییٚتھی۔ أکِس چھَنہ یہِ کِتاب، أکیٛاہ أمۍ چھِ لیٚچھمٕژ کِتاب 4000 ویٖکٕس۔ وَنان اِنسان یُس چھُ، اگر کٲنٛسہِ اِنسانَس 60 ؤری وٲنٛس آسہِ، سُہ چھُ 4000 ہفتہٕ ٹوٹل گُزاران۔ کۭژاہ ہفتہٕ؟ 4000 ہفتہٕ چھِ اَسہِ ٹوٹل زندگی۔ اگر 60 ؤری آسہِ، اگر 60 ؤری آسہِ، تیٚلہِ گٔے 3000 ہفتہٕ زندگی۔ أسۍ چھِ کیٛاہ کران؟ أسۍ چھِ تِتھ پٲٹھۍ بناوان ٹایم ٹیبل پنُن، زن تہِ اَسہِ وٲنٛسہٕ وادن ییٚتھۍ روزُن چھُ۔ چھُنہ أسۍ مکان چھِ أسۍ تِتھۍ بناوان، ہاں، تِم پوشن ساسس ساسس ؤریَس۔ لیکن وٲنٛس کۭژاہ چھِ اَسہِ؟ 70 ؤری، 60 ؤری، 50 ؤری، اور یہِ چھَنہٕ پَیی کہِ کَتھ وقتَس منٛز گُزرِ اَکھ اِنسان۔ چھا پَتہ؟ بہٕ چھُس دَپان، وقت چھُنہٕ ضایع کَرُن أکِس اِنسانَس کینٛہہ۔ یا اَکھ یَتھ منہج سلفَس مُتعلِق قرآن سُنتُک علمَس منٛز گژھو أسۍ راسِخ گژھٕنۍ، اور بیٚیہِ یِم ڈاوُٹس چھِ، یِم شکوک و شبہات چھِ، یِم تہِ گژھو أسۍ پَتہٕ سَمجھِنۍ۔ ییٚلہِ گۄڈٕ کَرُن کانٛہہ مگر مضبوٗط پنٛنٮ۪ن عقیٖدَس منٛز اور منہجَس منٛز۔ تُہۍ گۄڈَے لٔگِو یورٕ گٔژھِتھ پَرُن وۄنۍ یہِ ایتھیزم اور باقٕے باقٕے چیٖز۔ سُہ چھُ کیٛاہ پَرُن؟ سُہ چھُ پَتہٕ آسان یِم متخصصیٖن آسان تِم پَران سُہ۔ ییٚلہِ کٲنٛسہِ سُہ مرض گژھِ، سُہ کَرِ علاج۔ کانٛہہ ما وَنہِ، مطلب، اللہ تعالیٰ بچٲوِن، کٲنٛسہِ چھُ کینسر آسان، اللہ تعالیٰ بخشِن سارنٕے بٮ۪مارَن شفا اور اَسہِ تھٲوِن اَمہِ نِش عافیتَس منٛز۔ سُہ چھُ گژھان تھیرپی ترٛاونہٕ خٲطرٕ، چھُنہ گژھان؟ کانٛہہ ما وَنہِ، وَلہٕ بہٕ تہِ گژھٕ بازا کرنہٕ خٲطرٕ، گژھِ ہا؟ اہن حظ، ییٚلہِ أمِس بٮ۪مٲری چھِ، تیٚلہِ چھُ کران۔ ژٕ کیٛازِ چھُکھ وَنان بہٕ پَرٕ یِمَے ایتھیزمَس مُتعلِق اور باقٕے، ییٚلہِ نہٕ ژےٚ کانٛہہ شکوک شبہات چھی؟ ژٕ کیٛازِ چھُکھ پَنُن پان زورٕ خطرَس منٛز ترٛاوان؟ گوٚو صحیح، تَمہِ لحاظہٕ گۄڈٕ چھُ پَنُن علم، علمَس منٛز راسِخ گژھُن، تاکہِ یِم ڈاوُٹس کَرَن نہٕ اَسہِ حملہٕ کِہیٖنۍ تہِ۔ اور ژوٗرِم، سُہ گوٚو کہِ پَنُن پان، یعنی علماء راسخیٖنَن سۭتۍ جوڑُن۔ راسخ علماء یِم آسَن، منہج سلفَس پٮ۪ٹھ یِم پَکَن وٲلۍ آسَن، تِمَن سۭتۍ جوڑُن۔ کیٛازِ علماہَن چھُ فتنہٕ یِنہٕ برونٛٹھٕے تَران فِکرِ کہِ یہِ کیٛاہ چھُ فتنہٕ، اور لا علمَن چھُ پوٚتُس تَران فِکرِ یہِ کیٛاہ اوس فتنہٕ۔ وَنان، سُہ چھُ پَتہٕ وَنان، پوٚز ٲسۍ وَنان یہِ۔ یہِ چھُ فتنَے پٔزی پٲٹھۍ اوسمُت۔ مگر ہُمَن کَر چھُ تَران فِکرِ گۄڈٕنٮ۪تھ؟ العلماء کسفینۃ نوح، وَنان علماء یِم آسان چھِ علماء حق، تِم چھِ نوح سٕنٛدِ ناوِ ہِنٛدۍ پٲٹھۍ علیہ الصلوۃ والسلام۔ یُس تَتھ منٛز کھسہِ، سُے لَبہِ نجات۔ علماء راسخ۔ یعنی کیٛاہ تعصب نہٕ کٲنٛسہِ خاص شخصس سۭتۍ کَرُن کینٛہہ، بلکہِ کیٛاہ، یِم تہِ راسخ علماء آسَن، ییٚتہِ تہِ آسَن، علماء حق آسَن، تِمن سۭتۍ کیٛاہ روزُن؟ جُڑِتھ روزُن مضبوٗطی سان۔ ییٚلہِ تہِ کانٛہہ مسلہٕ آسہِ پٮ۪وان، فاسألوا اہل الذکر ان کنتم لا تعلمون۔ آ سمجھ تۄہہِ؟ یِم تہِ سٲنۍ علماء چھِ ییٚتہِ کٔشیٖرِ منٛز، اَسہِ چھُ تِمنٕے سۭتۍ کانٹیکٹ زیادٕ، چھُنہ؟ أسۍ گژھو تِمن سۭتۍ روزُن ہر کٲنٛسہِ سۭتۍ، کانٛہہ تہِ ٲسۍتن، چاہے کانٛہہ ساوُتھُک چھا، نارتھُک چھا، سینٹرُک چھا، تِم چھِ سٲری علماء۔ چاہے نیٚبرٕ پٮ۪ٹھ آیا پٔرِتھ، چاہے ییٚتہِ پوٚرُکھا، تِم سٲری کیٛاہ چھِ سٲنۍ علماء۔ أسۍ گژھو ہر کٲنٛسہِ سۭتۍ محبت تھاوٕنۍ۔ کیٛازِ؟ تٔمِس چھُ قرآن و سُنتُک علم اور سُہ چھُ وارث محمد رسول اللہ صلی اللہ علیہ وسلم۔ آ سمجھ؟ گوٚو اس لیے یہِ چھُ اَسہِ، یہِ چھُ ژوٗرِم۔ ییٚلہِ أسۍ علماہن سۭتۍ جُڑو، یِم سٲری چیٖز گژھن اَسہِ حٲصِل۔ اور پوٗنٛژِم اور اہم چیٖز، اگر نہٕ کِہیٖنۍ تہِ آسہِ فِکرِ توٚرمُت، تیٚلہِ گوٚو سُہ اہم چیٖز، سُہ گوٚو دُعا کرُن رۄبَس۔ یا مقلب القلوب ثبت قلبی علی دین، اہدنا الصراط المستقیم۔ یِتھ پٲٹھۍ یِم دُعا کرٕنۍ۔ سجدن منٛز دُعا کرٕنۍ اللہ تعالیٰ ہس۔ کیٛازِ اللہ تعالیٰ ہٕے چھُ أکِس اِنسانس سیٚزِ وَتہِ پٮ۪ٹھ تھاوَن وول، چھُنہ؟ اللہ تعالیٰ ہس منٛگُن، رۄبا، اَسہِ تھٲیزِ مرنہٕ کِس دمس تام منہج السلفس پٮ۪ٹھ۔ یہِ دُعا گژھِ کرُن اکھ اِنسان، چھُنہ؟ کیٛازِ اَمِچ چھِ اَسہِ ضروٗرت۔ ہدایتٕچ چھِ أکِس اِنسانس واریاہ زیادٕ ضروٗرت۔ اگر نہٕ ہدایت اوسُس، أمِس ٲسۍتن خبر کوٗتاہ مال و متاع، صحت، اَتھ چھُس نہٕ کٕہٕنۍ تہِ فٲیدٕ، یہِ چھُ وبال تیٚلہِ أمِس۔ اس لیے تَمہِ لحاظہٕ دُعا کرُن۔ اور ٲخری چیٖز، سُہ گوٚو کہِ ییٚمہِ ساتہٕ أسۍ یِم چیٖز اخلاق پَنٕنۍ اَصٕل بَناوو، سُہ کوٚر نہٕ مےٚ ذِکِر کِہیٖنۍ، سُہ آو نہٕ یَتھ منٛز کِہیٖنۍ، سُہ گوٚو کہِ یعنی باقٕے یِم جماعت چھِ، یِمَن أسۍ، یِم سٲنۍ مدعویٖن چھِ، یِمَن أسۍ دعوت دِوان چھِ کہِ تُہۍ یِیِو سا یَتھ منہجَس کُن، تِمَن سۭتۍ، تِمَن دعوت دِنَس منٛز تہِ کیٛاہ چھِ؟ اَصٕل اخلاق اختیار، سختی نہٕ کَرٕنۍ کینٛہہ، گنٛدٕ زبان نہٕ استعمال کَرٕنۍ کینٛہہ، بلکہِ سانیو اخلاقو سۭتۍ گژھن باقٕے راغب گژھٕنۍ یَتھ طریٖقَس کُن۔ آو سمجھ؟ بیٚیہِ تِہنٛدِ خٲطرٕ دُعا کرُن کہِ رۄبا سارنٕے کر اتھ منہجِ حقس کُن ہدایت۔ چھُنہ، اگر اللہ تعالیٰ سارنٕے کرِ ہدایت، اسے گژھِ اضافہٕ اجرس منٛز، گژھِ نا؟ گوٚو تمہِ خٲطرٕ گوٚو أسۍ گژھو بڑٕ فکر مند آسٕنۍ۔ بلکہِ أسۍ اوس ونان برونٛٹھ اکھ حض، سُہ اوس اکھ سٲتھی، سُہ اوس ونان ہندوستانس منٛز اوس اکھ عالم أکِس علاقس منٛز، ونان تتہِ اگر کانٛہہ غٲر مسلم اوس نا مران، سُہ اوس تمہِ دۄہ آسان راتس وتان۔ سُہ اوس ونان مےٚ ہیٚچھ نہٕ أمِس نِش دعوت واتنٲوِتھ، یہِ ہسا گُزریو دعوت واتنہٕ برونٛٹھ۔ گوٚو یوٗتاہ گژھِ اَسہِ فکر آسٕنۍ اتھ دعوتس مُتعلق۔ چھا ٹھیٖک انشاءاللہ؟ گوٚو یِم ٲسۍ اَسہِ کہِ منہج سلف نِش کیازِ چھُ اکھ انسان دوٗران اور کیازِ چھُ اکھ انسان دوٗر روزان، اور دوٚیِم چیٖز، اتھ کِتھ پٲٹھۍ کرو علاج، یہِ اوس مختصرن۔ چھا ٹھیٖک؟ انشاءاللہ تعالیٰ، اللہ تعالیٰ ہس منٛگو دُعا، اللہ تعالیٰ دِیِن سمجھنُک توفیق، اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ رۄبس منٛگو دُعا، رۄبا، یِم تہِ پتھ کُن اسہِ گُزریمٕتۍ چھِ سانٮ۪ن رشتہٕ دارن منٛز، رۄبا منٛگان چھِ، یا مسلمانو منٛز یِم تہِ گُزریمٕتۍ چھِ، رۄبا تِمن کر مغفرت عطا۔ اللہ جنت الفردوس کرُکھ عطا۔ اے اللہ، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کرُکھ نصیب۔ رۄبا اسہِ تہِ کٔرۍزِ تِہنٛز شفاعت نصیب۔ رۄبا یُس تہِ بٮ۪مار چھُ یتھ مسجد شریفس منٛز، رۄبا سارنٕے بخش شفا۔ رۄبا یِم سانٮ۪ن گرن منٛز بٮ۪مار چھِ، تِمن بخش شفا۔ رۄبا لا علاج یِم گٔمٕتۍ چھِ دُنیاوی اعتبار، رۄبا تِمن بخش شفا۔ رۄبا یِم ہسپتالن منٛز بٮ۪مار چھِ، تِمن بخش شفا۔ رۄبا اسہِ سارنٕے کر عافیت عطا۔ اللہ اسہِ سارنٕے کر برکت وجن عمر عطا۔ رۄبا اسہِ کر اطمینان تہٕ سکوٗن عطا۔ اللہ غمو تہٕ پریشٲنیو نِش دِ نجات۔ رۄبا شیطٲنی خیالاتو نِش دِ نجات۔ رۄبا اسہِ سارنٕے کر ہدایت عطا۔ رۄبا سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کر ہدایت عطا۔ رۄبا اسہِ سارنٕے کر صحت و عافیت عطا۔ اے اللہ سانٮ۪ن اولادن کر ہدایت عطا۔ رۄبا سانٮ۪ن اولادن کر حفاظت عطا۔ رۄبا رزقِ حلالس منٛز کر برکت عطا۔ رۄبا حرام نِش دِ بچنُک توفیق۔ رۄبا شیطٲنی خیالاتو نِش دِ نجات۔ رۄبا سانٮ۪ن عقلن کر حفاظت۔ رۄبا سانٮ۪ن دِلن کر حفاظت۔ رۄبا اسہِ دِ قرآن و سنت سمجھنُک توفیق۔ اے اللہ تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ رۄبا تتھ پٮ۪ٹھ دِ عمل کرنُک توفیق۔ رۄبا اسہِ دِ پننی یوت عبادت کرنُک توفیق۔ رۄبا شرکہٕ نِش دِ نجات۔ رۄبا اسہِ دِ نبی صلی اللہ علیہ وسلم ہٕنٛز اتباع کرنُک توفیق۔ رۄبا بدعاتو نِش دِ نجات۔ رۄبا بے حیٲیی ہٕنٛدیو کامیو نِش دِ نجات۔ رۄبا یِم نکاح خٲطرٕ تگدو کران چھِ، بہتریٖن جورٕ کرُکھ عطا۔ رۄبا یِمن نکاح کٔرِتھ چھِ، رۄبا تِمن کر ماے محبت عطا۔ رۄبا تِمن دِ حلالسٕے منٛز کرُکھ سکوٗن عطا۔ رۄبا حرام نِش دِکھ بچنُک توفیق۔ رۄبا اسہِ سارنٕے دِ حرام نِش بچنُک توفیق۔ اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. آمين يا رب العالمين. أقول هذا وأستغفر الله لي ولكم.